السلام علیکم۔ سانٮ۪ن تمام ناظریٖنن وٲتِن پینڈو آن لاین فیملی ہٕنٛدِ طرفہٕ پُرخلوص آداب، سلام تہٕ دُعا۔ اُمید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ یِتھ کٔنۍ اَسہِ راتھ تۄہہِ ونیو، آز آسہِ اَسہِ سپیشل سیشن، کیونکہ أزیُک سیشن باسیو اَسہِ أمِس چھِ واریاہ زیادٕ ضروٗرت وٕنکیٚنَس کٲشرِس عوامس تام یہِ انفارمیشن واتناونٕچ۔ یِتھ کٔنۍ زن تۄہہِ پَے چھو، اَسہِ ووٚن راتھ تہِ تہٕ بیٚیہِ کوٚڑ اَسہِ پوسٹر تہِ پَنُن کہِ أزِچ کَتھ کَرو أسۍ بیٚیہِ اَکہِ پھِرِ کووِڈ-19س رِلیٹڈ، مگر أزیُک تناظر آسہِ ہنا مُختٔلِف۔ سُہ تناظر چھُ کہِ ویکسِنیشن۔ چوٗنٛکہِ اَسہِ باسیو اَمہِ چیٖزٕچ چھِ وٕنکیٚنَس واریاہ زیادٕ ضروٗرت، کیونکہ ہندوستانس منٛز چھِ أسۍ وٕچھان سیکنڈ ویو لٔج شروٗع گژھنہِ۔ کٲفی علاقہٕ چھِ یِمن منٛز لاک ڈاوُن آو کرنہٕ، تہٕ خۄدایَس چھُ دُعا کٲشرٮ۪ن رٔچھِن سیکنڈ ویو نِش، مگر یُس ایکسپیرینس باقین ممٲلکن منٛز روٗدمُت چھُ، خاص کٔرِتھ اگر أسۍ انگلینڈٕچ کتھ کرو یا یونایٹڈ کنگڈمٕچ کتھ کرو، ییٚلہِ تتہِ سیکنڈ ویو آیہِ، تتہِ تہِ ٲسۍ لُکھ تھوڑا سا بے خبر گٔمٕتۍ، کیونکہ تِمن باسیو یہِ جنگ زیوٗن، کووِڈ-19 مۄکلیو، تہٕ تِم لٔگۍ نارمل زندگی تِتھے کٔنۍ بسر کرنہِ۔ یوٚتام تِمن پاے لگہِ ہے کہِ أمۍ چیٖزن چھِ نال وولمُت بیٚیہِ، توٚتام اوس واریاہ ڈیمیج گوٚمُت۔ سو مچ سو that وٕنیُس تام قریب قریب 120,000 لُکھ چھِ موٗدمٕتۍ۔ تہٕ ییٚمہِ ساتہٕ سیکنڈ ویوُک پیٖک آو، تَمہِ ساتہٕ ٲسۍ قریب 70 ٹُو 60,000 لُکن ہر دۄہ انفیکشن گژھان، تہٕ قریب قریب 2000 لُکھ ٲسۍ ہر دۄہ مران، یُس مےٚ راتھ تہِ ونیو کنکلوٗجنس منٛز، ییٚلہِ أسۍ راتُک لایو سیشن اینڈ ٲسۍ کران۔ تہٕ أزیُک چھِ اَسہِ کوٗشِش یِہے کہِ أسۍ کِتھ کٔنٮ۪تھ روزو اَتھ چیٖزَس خٲطرٕ دُبارٕ خبردار، اَمیُک سامنہٕ کِتھ کٔنۍ کَرو، تہٕ پَنٕنۍ پان، پَنُن اہل و عیال، پَنٕنۍ عزیٖز و اقارب کِتھ کٔنۍ تھاووکھ اَمہِ چیٖز نِش محفوٗظ۔ دُعا روزِ، حفاظت چھِ اللہ تعالیٰ ہَس تام، مگر یِتھ کٔنۍ أسۍ وَنان چھِ کٲشِر پٲٹھۍ کہِ خۄدایَن تہِ چھُ دوٚپمُت اوٗنٹ تھاوُن گٔنٛڈِتھ۔ یوٚتام نہٕ أسۍ تِم اقدام تُلو، ییٚمہِ سۭتۍ أسۍ پنٛنِس پانَس حفاظت کرو، توٚتامَتھ گژھِ نہٕ کٕہٕنۍ چیٖز کامیاب اَتھ چیٖزَس مُقابلہٕ یا اَمیُک سامنہٕ کرنہٕ خٲطرٕ۔ تہٕ آز اَتھ ٹاپِکَس رِلیٹڈ، اَتھ موضوٗعَس رِلیٹڈ کٕم چھِ سٲنۍ ایکسپٲرٹ اَسہِ سۭتۍ جُڑِتھ، تہٕ بیٚیہِ أزکِس ٹاپِکَس رِلیٹڈ تھوڑا واش کرنہٕ خٲطرٕ دِمہٕ بہٕ دعوت میٛٲنۍ کو اینکر ڈاکٹر آمنہ۔ Over to you. شُکریہ توصیف۔ یہِ پروگرام شروٗع کرنہٕ برٛونٛہہ چھَس بہٕ گۄڈٕ تہہِ دِل شُکریہ کران تمام کٲشرٮ۪ن ہیلتھ کیئر ورکرن، یِم یتھ وباہس منٛز یِم ڈٔٹِتھ روٗدۍ تہٕ پنٕنۍ قوم تھٲوٕکھ سیف۔ ییٚلہِ اِنسان گرِ نٮ۪بر چھُ روزان، اکھ فِکر اکھ چھُ روزان، یہِ فِکر چھِ بنان اکھ ذِمہٕ دٲری اکھ۔ یِہے ذِمہٕ دٲری چھِ أسۍ آز یتھ پینڈو آن لاین ٹیٖم خٲطرٕ، توے چھِ أسۍ بُلٲومٕتۍ آز مہمان یور۔ أزیُک موضوٗع یِتھ کٔنۍ توصیٖفن ووٚن، یہِ چھُ واریاہ اہم موضوٗع۔ تہٕ أتھی پٮ۪ٹھ کرو آز أسۍ کتھ۔ یُس یہِ وبا چھُ، أمۍ نی أسۍ سٲری کٔرِتھ تباہ۔ یِہے تبٲہی روکنہٕ خٲطرٕ تہٕ اتھ سۭتۍ کیٛاہ تدورُک کرو، چھِ اَسہِ آز پینلسٹ، یِمن ہُنٛد بہٕ انٹروڈیوس کرناوٕ۔ یِم آز گۄڈٕنِکۍ پینلسٹ چھِ، تِم چھِ ڈاکٹر فاروق واندروٗ صٲب، یِم کنسلٹنٹ ہیماٹالجی چھِ، NHS ٹرسٹس منٛز کٲم کران۔ یِم چھِ آنریری لیکچرر بیٚیہِ ریسرچر تہِ۔ یِم سٲنۍ دوٚیِم پینلسٹ آز چھِ، تِم چھِ ڈاکٹر عفیفہ قاضی، یِم ایگزیکٹو میڈیکل ڈائریکٹر تہٕ کنسلٹنٹ سائیکیٹری چھِ۔ She is very well known UK یَس منٛز تہٕ بیٚیہِ انٹرنیشنلی تہِ۔ ترٛیٚیِم یِم اَسہِ آز پینلسٹ چھِ، یہِ تاکہِ أسۍ ہٮ۪کو بوٗزِتھ کٔشیٖرِ ہُنٛد پرسپیکٹِو کیٛاہ چھِ، تَمہِ خٲطرٕ چھِ اَسہِ بُلٲومٕتۍ آز ڈاکٹر سلیٖم صٲب، یِم نوڈل آفیسر کووِڈ-19ٕکۍ چھِ، بیٚیہِ چھِ یِم Head of the Department Social and Preventive Government Medical College ہاسپِٹلَس منٛز۔ یِم اَسہِ ژوٗرِم پینلسٹ چھِ، تِم چھِ ڈاکٹر شارق لنکر، یِم اکھ جنرل پریکٹِشنر چھِ، بیٚیہِ چھِ کلینکل ڈائریکٹر تہِ۔ یِمو چھِ واریاہ کٲم کٔرمٕژ ہیلتھ اینڈ کیئر تہٕ میڈیکل ایجوکیشنس منٛز مُتعلق تہِ۔ بہٕ چھَس تۄہہِ سارنِین تہہِ دِل شُکریہ ادا کران، بیٚیہِ کران وارم welcome تہٕ اوور کران چھَس توصیٖفس کُن، ٹُو the floor. أسۍ کرو پنٕنۍ سوال شروٗع۔ توصیٖف۔ شُکریہ آمنہ جی، بِلکُل، واریاہ شُکریہ سانٮ۪ن پینلسٹ، سانٮ۪ن ایکسپرٹن ہُنٛد کہِ آز جُڑے یِم بیٚیہِ اَکہِ پھِرِ اَسہِ سۭتۍ پنٕنۍ ذِمہٕ دٲری پوٗرٕ کرنہٕ خٲطرٕ، یُس اَسہِ پننِس قومس، پننٮ۪ن لُکن کُن چھِ بنان۔ تہٕ وٕنکیٚنَس کیونکہ سوال یِن واریاہ آڈینسن منٛز تہِ، اَسہِ نِش تہِ چھِ واریاہ زیادٕ سوال، تہٕ بہٕ واتہٕ ڈائریکٹ سوالنٕے کُن۔ اگر ڈاکٹر فاروق، بہٕ تۄہہِ پٮ۪ٹھ شروٗع کرٕ، ییٚلہِ أسۍ وَنان چھِ یہِ ترٛوٚمبُن یا ویکسِنیشن یا ویکسیٖن، ویکسیٖن آسان کیٛاہ چھُ، یہِ کران کیٛاہ چھُ تہٕ اَسہِ خٲطرٕ کیٛازِ چھُ ضروٗری بنان ویکسیٖن؟ تۄہہِ چھُ مایِک میوٗٹ حظ، تۄہہِ پیٚیہِ اَنمیوٗٹ کَرُن۔ شُکریہ توصیف صٲب، آمِنہ تہٕ پینڈ آن لاینُک کہِ تۄہہِ کوٚروٕ اَسہِ BKMA کٮ۪ن ممبرن اِنوایٹ یَتھ أکِس اَہَم موضوعس پٮ۪ٹھ، تہٕ بیٚیہِ یُس زَن وٕنکیٚنَس اَمیُک ٹایمِنٛگ چھِ بٔڑ ضروٗری، کیٛازِ أسۍ چھِ وٕنکیٚنَس ییٚمہِ پینڈمِک کِس أکِس اَہَم ٹایمَس پٮ۪ٹھ چھِ أسۍ وٲتمٕتۍ، أکِس اَہَم مُقامَس پٮ۪ٹھ چھِ أسۍ وٲتمٕتۍ، یَتھ منٛز أسۍ تَران چھُ وٕنکیٚس فِکرِ کہِ شاید چھِ أسۍ وۄنۍ کانکر کران، یعنی اَسہِ چھُ شاید اِنشاء اللہ اَمہِ پینڈمِک کِس اختتامَس پٮ۪ٹھ واتَن وٲلۍ اِنشاء اللہ۔ اَمہِ برونٛٹھ کہِ بہٕ کَرٕ ویکسیٖنَس پٮ۪ٹھ، یوٗ نو، پَنٕنۍ کَتھ شروٗع، مگر بہٕ دِمہٕ ہا کہِ اَکھ اَصٕل نِوٕز، تمام یِم ویٖوٲرٕس چھِ یا یِم یہِ پروگرام ایدر لایِو وٕچھان چھِ یا اِنشاء اللہ تِم رِکارڈِڈ پروگرام وٕچھن، کہِ ویکسیٖن چھُ، یُس کووِڈ ویکسیٖن وٕنکیٚنَس استعمال چھُ گژھان دُنیاہَس منٛز، یہِ چھُ ہایلی اِفیکٹِو، یہِ چھُ سیف، تہٕ یُس زَن وٕنکیٚنَس رِیَل وٲلڈَس منٛز اَمِچ ایٚکٕسپیٖریَنس چھِ کہِ گۄڈٕنِچ یُس نِوٕز أسۍ وٕنکیٚس وٕچھان چھِ اِسرائیل پٮ۪ٹھٕ یا یوٗنایٹِڈ کِنٛگڈم پٮ۪ٹھ یا US پٮ۪ٹھٕ، تہٕ یہِ ہسا چھُ باسان واریاہ اِفیکٹِو۔ تہٕ اس لیے چھُ یہِ واریاہ اَکھ، اَسہِ پَزِ خۄداے سُنٛد شُکُر کَرُن کہِ وٕنکیٚنَس چھُ اَسہِ یہِ ویکسیٖن ایٚویلیبٕل، تہٕ اَسہِ پَزِ یہِ کَرُن ایٚمبریس اِنشاء اللہ۔ نَو تُہُنٛد سوال کہِ ویکسیٖن چھُ کیٛاہ آسان؟ وٕچھ حظ، بہٕ تارٕ یہِ سِمپٕل چیٖز پٲٹھۍ فِکرِ۔ ییٚمہِ ساتہٕ یہِ ویکسیٖن چھُ آسان بیسِکلی اَکھ جُز اَکھ اَمہِ جراثیٖمُک، یُس أسۍ اِنسانَس اَکہِ اِنجیکشن کہِ طریٖقہٕ چھِ کَران اِنجیکٹ، تہٕ یُس سون باڈی یُس یِمَے ڈِفٮ۪نس سِسٹَم چھُ آسان، تِم چھِ کَران اَتھ اَمہِ جراثیٖم کِس جُزَس ریکگنایز، تہٕ تَمہِ سۭتۍ چھِ ہٮ۪کان پَتہٕ سون باڈی پَنُن ڈِفٮ۪نس ایٚکٹِویٹ کٔرِتھ۔ یہِ ویکسیٖن چھُ بیسِکلی آسان جُز اَکہِ اَمہِ جراثیٖمُک، اَمیُک بیکٹیٖریا یا وایرَسُک۔ أتھۍ جُزَس چھُ کَران، ییٚمہِ ساتہٕ یہِ اِنجیکٹ چھِ کَران باڈی منٛز، سون یُس باڈی ہُنٛد ڈِفٮ۪نس سِسٹَم چھُ آسان، سُہ چھُ کَران اَتھ ریکگنایز، تہٕ سُہ چھُ بَناوان پَتہٕ اَکھ ڈِفٮ۪نس اَمہِ خٲطرٕ۔ تہٕ پَتہٕ چھُ روزان یُس اَسہِ ڈِفٮ۪نس سِسٹَم، یِم سیٚل آسان چھِ، تِمَن چھُ روزان اَمِچ میموری۔ تَمیُک مطلب کیٛاہ گوٚو؟ یا تِمَن چھُ روزان اَمِچ اَکھ، یوٗ نو، یاداش۔ ییٚمہِ ساتہٕ پَتہٕ أمِس اِنسانَس، ییٚمِس یہِ ویکسیٖن دِنہٕ آو، ییٚمہِ ساتہٕ أمِس پَتہٕ اِنفیکشن کُنہِ ساتہٕ گژھِ اَمی وایرَس سۭتۍ یا اَمی بیکٹیٖریا سۭتۍ، أمۍ سٕنٛز سیٚلَن چھُ آلریڈی اَمِچ میموری، یاد روٗدمُت أمِس، یُس یہِ جراثیٖمُک یہِ جُز چھُ آسان، تہٕ تِم چھِ یکدم اَتھ مُتعلِق بَناوان، اَتھ اگینسٹ بَناوان ڈِفٮ۪نس، یُس زَن آسان چھُ، یعنی تَتھ اینٹی باڈیٖز وَنان چھِ، یا یَتھ اِمیوٗنِٹی وَنان چھِ أسۍ، سُہ چھُ کَران اَتھ تَمہِ ساتہٕ پَتہٕ، تٔمِس چھُ بوٗسٹ گژھان تَمہِ ساتہٕ یہِ۔ تہٕ یہِ چھُ بیسِکلی آسان ویکسیٖن۔ ویکسیٖن چھُنہٕ نوٚو چیٖزا کِہیٖنۍ، ویکسیٖن چھُ ہَتہٕ بٔدۍ ؤرِیو پٮ۪ٹھ، یوٗ نو، استعمال گژھان۔ اَسہِ چھِ پَتہ کہِ ییٚمہِ ساتہٕ أسۍ بَچَن أسۍ دِوان چھِ ویکسیٖن، أسۍ چھِ ڈِفتھیٖریا، پولیو یا میٖزلٕز ویکسیٖن چھِ دِوان، یا TB خٲطرٕ چھِ ویکسیٖن، BCG دِوان، یہِ چھُ سارنٕے پَتہ۔ یِم ویکسیٖن چھِ ہَتہٕ بٔدۍ ؤری پٮ۪ٹھ چَلان تہٕ یِم چھِ پَتہ، یِم چھِ واریاہ اِفیکٹِو تہِ۔ یِتھَے پٲٹھۍ چھُ وٕنکیٚنَس یُس کووِڈ ویکسیٖن تہِ چھُ، یُس یہِ کووِڈُک وبا چھُ، اَمہِ خٲطرٕ تہِ چھُ بَنیو ویکسیٖن یِتھَے پٲٹھۍ، أتھۍ طریٖقَس پٮ۪ٹھ۔ تہٕ یہِ چھُ بَڑٕ خوشی ہُنٛد مُقام کہِ وٕنکیٚنَس چھِ کم سے کم ستھ ویکسیٖن ایٚویلیبٕل، یِم زَن نہٕ وٕنکیٚنَس استعمالَس منٛز چھِ۔ تہٕ تَمہِ پَتہٕ چھِ ہَتہٕ بٔدۍ باقٕے ویکسیٖن تہِ اِن ڈِولپمٮ۪نٛٹ، مگر یِم ویکسیٖن وٕنکیٚنَس استعمالَس منٛز چھِ، تِم چھِ وٕنکیٚنَس بِلکُل سٮ۪ٹھاہ پٲٹھۍ اِفیکٹِو یِوان وٕچھنہٕ، یُس وٕنکیٚنَس ڈیٹا وٕنیُک تام آو۔ شُکریہ فاروق صٲب۔ کینٛہہ پوینٹس یِم تۄہہِ ؤنِو کہِ یُس واریاہ اِمپاٹنٹ میسیج گژھِ گژھٕنۍ لوٗکن کہِ یہِ چھِ ہایلی اِفیکٹِو، بیٚیہِ چھِ یہِ سیف۔ تہٕ یہِ چھِ کیٛاہ کران؟ یہِ چھِ کران اکھ ڈِفٮ۪نس میکینِزم تہٕ بیٚیہِ کران چھِ بوٗسٹ سٲنۍ اِمیوٗنِٹی، یُس یہِ ویکسِنیشن چھُ آسان۔ تہٕ بہٕ پکہٕ ہا، سوال کرٕ ہا بہٕ ڈاکٹر سلیٖم صٲبس۔ ییٚلہِ أسۍ وَنان چھِ وایرل ڈِزیٖز، اَتھ چھُنہٕ اَسہِ کانٛہہ ادوِیات یا دوا مدد کران کِہیٖنۍ۔ تہٕ أتھۍ مُتعلِق چھِ وَنان أسۍ، اَتھ ہسا چھِ ویکسِنیشن ہٕنٛز ضروٗرت۔ اگر تُہۍ اَتھ پٮ۪ٹھ ذرا کہِ ؤنِو لوٗکن، تاکہِ یِمن تَرِ یہِ، مطلب، یُس یِمن یہِ مِتھس چھِ کہِ نسا یہِ کیٛاہ اِفیکٹ کرِ، تاکہِ لُکھ سمجھن سٲنۍ کہِ یہِ کیٛازِ چھُ، ویکسِنیشن کیٛازِ چھِ important for viral disease. Doctor Salim صٲب۔ السلام علیکم۔ ییٚلہِ تہِ کٲنٛسہِ شخصس کانٛہہ تہِ انفیکشن سپدان چھِ، عام طور پر چھِ ڈاکٹر صٲب تِمن اینٹی بایوٹکس دِوان۔ یِم اینٹی بایوٹکس ہُنٛد اثر یُس چھُ آسان، اَمیُک چھُ اثر روزان یُس بیکٹیریل انفیکشن آسان چھِ۔ سو ییٚلہِ تہِ کانٛہہ کٔشیٖرِ منٛز اگر أسۍ خاص طور کَتھ کَرو، ییٚلہِ تہِ کٲنٛسہِ شخصس زُکام، ژاس کینٛہہ آسہِ، سُہ چھُ نٮ۪بر گژھان، ڈاکٹرس سمکھٕنۍ گژھان یا کٲنٛسہِ کیمسٹس نِش، کمپاوڈرس نِش گژھان، تَتہِ چھُ سُہ اینٹی بایوٹک اَنان۔ گوٚو کہِ زیادٕ تر چھِنہٕ آسان تَمہِ وِزِ یُس یہِ انفیکشن چھِنہٕ آسان، یُس تٔمِس شخصس گوٚمُت چھُ آسان، یہِ چھُنہٕ بیکٹیریل آسان کینٛہہ، بلکہِ یہِ وایرل آسان۔ وایرل انفیکشنس چھِنہٕ یوٗجولی اینٹی بایوٹک کٕہٕنۍ اثر کران۔ اتھ خٲطرٕ کیٛاہ چھِ گژھان کہِ یِم وایرل انفیکشن انسانس منٛز گژھان چھِ، یوٗجولی کیٛاہ چھِ آسان، یہِ سیلف لِمٹِنگ آسان۔ اگر أسۍ انسانس زُکامٕچ کتھ کرو، وننہٕ چھِ یِوان کہِ اگر انسانس زُکامس علاج کرِ، ہفتہٕ کھنٛڈ لگٮ۪س، اگر نہٕ علاج کرِ، 7 دۄہ لگنس۔ سو یہِ چھِ سیلف لِمٹِنگ ڈِزیٖز، یہِ چھِ پانے گژھان۔ مگر کینٛہہ وایرل ڈِزیٖز چھِ، ییٚمِکۍ اثرات واریاہ انسانس منٛز ڈیٖپ چھِ گژھان تہٕ تَمِکۍ بُرٕ نتٲیج چھِ ہٮ۪کان نیٖرِتھ کہِ حتیٰ کہِ موت تہِ چھِ ہٮ۪کان واقع سپدِتھ۔ اگر أسۍ پٔتمٮ۪ن کینٛہَن ؤرین پٮ۪ٹھ نظر ترٛاوان چھِ، کٔشیٖرِ منٛز ہیوٚتُن یہِ رُجحان بڑُن کہِ یُس فلو گژھان چھِ ونٛدس منٛز، خاص طور ییٚتہِ یہِ سواین فلو یَتھ أسۍ گۄڈٕنٮ۪تھ وَنان چھِ H1N1، یا وٕنکیٚس ہیوٚتُن بٲرڈ فلوُک اثرات کُنہِ جایہِ گژھٕنۍ، تہٕ تَتھ مُتعلِق چھِ تَمِکۍ یِم شرح اموات چھِ، سُہ چھِ واریاہ حدس تام گژھان۔ سو یُس یہِ وایرل انفیکشن چھِ، اَتھ مُتعلِق یُس تہِ علاج سپدان چھِ، تَتھ خٲطرٕ چھِنہٕ مؤثر دوا وٕنکیٚس اویلیبل آسان کینٛہہ کہِ تَتھ خٲطرٕ ہیٚکہِ اِنسان دوا کھٮ۪تھ۔ تَتھ خٲطرٕ چھُ یِہوٚے ضروٗری کہِ یا ہیٚکہِ اِنسانَس منٛز خۄدا نخواستہٕ انفیکشن گٔژھِتھ، تہِ انفیکشن وجہ سۭتۍ چھِ اِنسانَس منٛز تَمہِ پَتہٕ یُس باڈی ہُنٛد میکانزم چھُ آسان، قوتِ مدافعت چھِ آسان، سُہ چھِ اینٹی باڈیٖز بَناوان تَتھ اگینسٹ۔ یا چھِ دوٚیِم چیٖز یُس ساروی کھۄتہٕ کارآمد آو وٕچھنہٕ، سُہ چھُ اِنسانَس منٛز ویکسیٖن کَرُن۔ ویکسیٖن کیٛاہ چھِ، یِتھ پٲٹھۍ فاروق صٲبَن وٕنۍ ووٚن کہِ ویکسیٖن کَرنہٕ پَتہٕ چھِ اِنسانَس منٛز باڈی میکانزم ایکٹِویٹ گژھان، میموری سیلز چھِ بَنان، اینٹی باڈیٖز چھِ بَنان۔ تَمہِ وجہ سۭتۍ چھِ اِنسانَس منٛز تَمہِ بٕتھِ پروٹیکشن روزان کہِ اگر خۄدا نخواستہٕ یہِ پَگاہ انفیکشن بیٚیہِ اِنسانَس منٛز دٲخِل سپدیو، یہِ ویکسیٖن وجہ سۭتۍ یُس اینٹی باڈیٖز بَنیمژٕ چھِ آسان، یہِ چھِ تَتھ بچاو دِوان۔ بہٕ دِمہٕ اَکھ لۄکٕٹ مِثال کہِ ییٚلہِ اِنڈیاہَس منٛز اگر أسۍ پولیوَس پٮ۪ٹھ نظر ترٛاوو، 1978 پٮ۪ٹھ سپدیو پولیو ویکسیٖن اِنڈیاہَس منٛز شروٗع، تَمہِ پَتہٕ 85 پٮ۪ٹھ سپدیو یوٗنیورسل اِمیوٗنایزیشن اِنڈیاہَس منٛز۔ پَتہٕ سپدیو وارٕ وارٕ، ییٚلہِ پَتہٕ یِمو وٕچھ 1988 منٛز کہِ لگ بگ 3 پٮ۪ٹھٕ 4 لَچھ پولیو کیسز ٲسۍ ؤریَس منٛز سپدان۔ پَتہٕ کوٚر اَکھ پروگرام لانچ، یَتھ پلس پولیو آو وَننہٕ۔ تَتھ منٛز تہِ سپدیو سٹارٹس رُکاوٹ لُکن منٛز یہِ کہِ اَمہِ سۭتۍ ہٮ۪کن بُرٕ اثرات ٲسِتھ، انفرٹِلٹی ہٮ۪کن ٲسِتھ، خاص طور پٮ۪ٹھ یِمن علاقن منٛز، یوٗ پی، بِہار کٮ۪ن واریاہ علاقن منٛز، بہٕ ہٮ۪کہٕ ییٚتنَس یہِ ؤنِتھ کہِ مُسلمان علاقن منٛز تہِ آو وَننہٕ کہِ شاید چھِ گورمنٹ طرفہٕ اَکھ کوٗشِش یِوان کرنہٕ کہِ شاید انفرٹِلٹی ما گژھِ، سٹرِلٹی چھِ، بچہِ زٮ۪نٕچ یہِ چھِ آسان اِنسانَس طاقت، سُہ ما ہیٚکہِ اَمہِ سۭتۍ ایفیکٹ گٔژھِتھ۔ مگر تَنہٕ ہیٚتِن وۄنۍ تُہۍ ترٛٲیِو 1975 پٮ۪ٹھ نظر، 25 ؤری گٔے تہٕ یِمن بچن سُہ ویکسیٖن لوٚگ، تِہِنٛدۍ شُرۍ چھِ وٕنکیٚس۔ سو سُے اکھ وٕنکیٚس تہِ چھُ رُجحان لُکن منٛز کہِ شاید یہِ ویکسیٖن ما ہیٚکہِ سۄ پرابلم کٔرِتھ۔ مگر اگر أسۍ پلس پولیوَس پٮ۪ٹھ نظر ترٛاوو، 7 ؤریو پٮ۪ٹھ چھِنہٕ ہِندُستانَس منٛز اکھ تہِ پولیو کیس وٕنکیٚس، کہِ وجہ روٗد یہِ کہِ اِنسان بیوٗٹھ ویکسیٖن دِنہٕ کہِ کارآمد طریٖقَس پٮ۪ٹھ، تہٕ وٕنکیٚس چھِنہٕ کٕہٕنۍ تہِ کیس وٕنکیٚس پولیوَس منٛز۔ سُے صوٗرت حال چھِ وٕنکیٚس کہِ اگر وٕنکیٚس کووِڈ صوٗرت حال سپدے، اَتھ مُتعلِق آو ویکسیٖن یُس بَناونٕچ کوٗشِش سپدے، واریاہ تیز سپدے، یَتھ کینٛہہ ؤری واد ٲسۍ لَگان، تَتھ لٔگۍ کینٛہہ رٮ۪تھ کہِ ویکسیٖن آو شروٗع کرنہٕ۔ تہٕ وٕنکیٚس چھِ پوٗرٕ مُلکَس منٛز اگر أسۍ نظر ترٛاوو، ہِندُستانَس منٛز لگ بگ 2 کرورن لُکن ویکسیٖن آو دِنہٕ ییٚتہِ ہِندُستانَس منٛز۔ ییٚتہِ أسۍ جموں کشمیٖرَس منٛز تہِ لگ بگ 2 لَچھَن لُکن ویکسیٖن وٕنکیٚس تام آو دِنہٕ کووِڈَس اگینسٹ۔ شُکریہ ڈاکٹر سلیٖم، یہِ چھُ بَڑٕ پرامسِنگ سٹیٹسٹک یُس تُہۍ وَنان چھِو کہِ سانٮ۪ن 2 لَچھَن لُکَن چھِ ویکسیٖن ووتمُت تہٕ اُمید چھِ یہِ آسہِ تِمَن خٲطرٕ کارگر۔ تہٕ بیٚیہِ یِتھ کٔنٮ۪تھ تۄہہِ پولیوُک اِنسٹنس دِتوٕ کہِ لُکھ کِتھ کٔنۍ ٲسۍ نہٕ تیار آسان۔ راتھ ٲسۍ أسۍ کَتھ کَران، یُس أسۍ یہِ ایگریکلچرل یونیورسٹی یِم ڈِولپمنٹس چھِ کَران، سُہ ٲسِن فرٹِلایزر یا کیمِکلز یِم تُہۍ بَناوان چھِ، تہٕ لُکَن تام کیٛازِ چھُنہٕ سُہ واتان یا لُکھ کیٛازِ چھِنہٕ تَتھ تُلان کینٛہہ۔ تہٕ تَتٮ۪ن تہِ درٛایو اَکھ چیٖز کہِ لُکھ چھِنہٕ ہٮ۪کان أکِس سِسٹَمَس یا گورمٮ۪نٛٹَس یا یِم تِہِنٛدۍ چیٖز چھِ یِوان تَتھ پٮ۪ٹھ پوٗرٕ بھروسہٕ کٔرِتھ کِہیٖنۍ نہٕ۔ تَتھ خٲطرٕ چھا ایکسپیٖریَنسِز یا یِتھۍ کینٛہہ واقعات، تِم چھا تَتھ خٲطرٕ یہِ ذِمہٕ دار یا باقٕے چیٖز چھا ذِمہٕ دار؟ اللہ تعالیٰ بہتر زانان، سُہ ہیٚکہِ پٔرسن ٹُو پٔرسن ویری کٔرِتھ۔ ییٚتٮ۪ن اگر بہٕ ڈاکٹر عفیفہ تۄہہِ نِش یِمہٕ أتھی رِلیٹڈ، ییٚلہِ أسۍ کووِڈ-19ٕچ کَتھ چھِ کَران کہِ اگر جسمٲنی طور کووِڈ-19 کٲنٛسہِ گوٚو نہ گوٚو، واریاہَن لُکَن ہُنٛد مانُن چھُ یہِ کہِ ذہنی طور گوٚو ہر أکِس یہِ شک، شُبہات، فرٛٮ۪ٹھ، یِتھی ہی چیٖز یِم کووِڈ-19ٕکۍ ٲسۍ، سُہ گوٚو لگ بگ ہر أکِس سونٛچن سمجھن وٲلِس اِنسانَس۔ تہٕ اگر اَمچی کَتھ کَرو، کٔشیٖر چھِ یوٗجولی سایکولوجِکلی واریاہ ولنریبل، تِمن چھُ آلریڈی واریاہ پریشرس یا باقی چیٖز۔ کٔشیٖرِ منٛز کیٛاہ چھُ تۄہہِ باسان، کووِڈ-19ُک سایکولوجِکل اِمپیکٹ کیٛاہ روٗد؟ بیٚیہِ تُہۍ کِتھ کٔنۍ چھِو وٕچھان یُس نہٕ سٲنۍ لُکھ وٕنکیٚنَس فُلی چھِ ریڈی ویکسِنیشنَس خٲطرٕ؟ شُکریہ توصیف صٲب، شُکریہ آمنہ، تۄہہِ دِتوٕ اَسہِ وٕنکیٚنَس chance to talk to our people. یہِ چھُ وٕنکیٚنَس واریاہ مُشکِل وقت سارنٕے خٲطرٕ، سٲرسٕے جہانَس خٲطرٕ۔ یوٗت نہٕ ڈِفِکَلٹی گٔے اَمہِ سۭتۍ، لُکھ گٔے بٮ۪مار، لُکھ گٔے، لاسٹ لایِوز، تَمہِ کھۄتہٕ زیادٕ looks like on a huge scale چھُ سایکولوجِکَل اِمپیکٹ، مطلب کہِ ذہنی اَمیُک اثر لُکَن ہٕنٛدِس ذہنَس پٮ۪ٹھ چھُ وٕنکیٚنَس یِوان وٕچھنہٕ سٲرسٕے جہانَس منٛز کہِ کوٗتاہ اثر چھُ اَمہِ سۭتۍ گوٚمُت لُکَن ہٕنٛدِس سونٛچَس منٛز۔ یِم لُکھ بٮ۪مار گٔے اَمہِ سۭتۍ تہِ بَلے، تِمَن تہِ چھُ واریاہ اَمہِ سۭتۍ اثر پیوٚمُت، تہٕ یِم لُکھ بٮ۪مار گٔے نہٕ، تِمَن چھُ روزان فِکِر کہِ اَسہِ ما گژھِ اِنفیکشَن، سانٮ۪ن بَچَن ما گژھِ اِنفیکشَن، سٲنِس مٲلِس ماجہِ ما گژھِ اِنفیکشَن۔ واریاہ، واریاہ اثر گٔے اَمہِ سۭتۍ، واریاہ لاک ڈاوُن سۭتۍ اثر۔ لُکھ چھِ گَرَن منٛز بنٛد، بَچہِ چھِ گَرَن منٛز پَرناوان، آز کل مٲلۍ مٲجۍ چھِ پریشان، بیٚیہِ چھِ واریاہ اَمہِ سۭتۍ گوٚمُت سوشَل کانٹیکٹ کم، اس لیے چھِ لُکَن واریاہ، واریاہ پریشانی۔ اَتھ وقتَس منٛز چھُ واریاہ ضروٗری اَسہِ سارنٕے پَنُن خیال تھاوُن، پننہِ فزیکل ہیلتھُک خیال تھاوُن، پننہِ مینٹل ہیلتھُک خیال تھاوُن۔ فزیکل ہیلتھ خٲطرٕ چھُ ضروٗری سارنٕے لُکن غور کرُن، کینٛہہ انڈرلائنگ کنڈِشن ما چھِ، ہاے بلڈ پریشر ما چھُ کٲنٛسہِ، بلڈ پریشر ما چھُ کٲنٛسہِ، کیازِ اگر تِم چیٖز چھِ، تمہِ سۭتۍ چھُ زیادٕ چانس گژھان کہِ اگر اَسہِ یہِ انفیکشن لاریو، کہِ أسۍ گژھو تمہِ سۭتۍ زیادٕ بٮ۪مار۔ اس لیے واریاہ ضروٗری پننِس پانس واتُن وٕنکیٚنس، پننِس ڈایٹس پٮ۪ٹھ کرُن غور، تھوڑا سا فزیکل ایکسرسائز کرٕنۍ۔ وۄنۍ ہیوٚتُن تھوڑا ویدر گژھُن ٹھیٖک، نٮ۪بر نیرُن، اورٕ یورٕ واک کرنہِ گژھُن یا تھوڑا فریش ایئرس منٛز ایکسرسائز کرٕنۍ، تاکہِ فزیکل ہیلتھ روزِ اَسہِ ٹھیٖک، ییٚمہِ سۭتۍ اَسہِ باڈی روزِ فزیکلی فٹ۔ مینٹل ہیلتھ خٲطرٕ تہِ چھُ واریاہ ضروٗری وٕنکیٚنَس سارنٕے اَسہِ اکھ أکِس سپورٹ کَرُن، أکِس سپورٹِو طریٖقَس منٛز سٲرسٕے گَرَس واتُن تہٕ لۄکٹٮ۪ن بَچَن، یِمَن وٕنکیٚس ایجوکیشنٕچ ضروٗرت چھِ، تِمَن سپورٹ کَرُن۔ تِمَن چھِ پننہِ قٕسمٕچ ٹٮ۪نشَن، سانٮ۪ن بُزرگَن، تِمَن چھِ بدل قٕسمٕچ ٹٮ۪نشَن۔ سارنٕے سۭتۍ سپورٹِو طریٖقَس منٛز روزُن، بیٚیہِ کوٗشِش کَرٕنۍ سارنٕے یوٗت بَتھ یوٗت ہیٚکہِ کہِ کینٛہہ کَرُن، ییٚمہِ سۭتۍ اِنسان روزِ آکِپایڈ، ییٚمہِ سۭتۍ اِنسانَس وقت گُزارِ تِتھ پٲٹھۍ کہِ ٹٮ۪نشَنَس منٛز گژھِ نہٕ مُبتلا۔ اگر أسۍ بیکار چھِ روزان، تیٚلہِ چھِ أسۍ فِکر کران، تہٕ اگر أسۍ تٔتھۍ حالَس منٛز چھِ روزان، فِکر چھِ زیادٕ زیادٕ گژھان۔ مینٹلی آکِپایڈ تھاوُن کُنہِ ایکٹِوِٹی سۭتۍ، سُہ ہیٚکہِ لۄکُٹ سے لۄکُٹ چیٖز ٲسِتھ، جیسے کہِ کانٛہہ زنان گرس منٛز چھِ بِہِتھ، سُہ ہیٚکہِ نِٹِنٛگ کٔرِتھ، یا سُہ ہیٚکہِ بیٚیہِ کانٛہہ گرس منٛز کٲم کٔرِتھ۔ اگر گارڈن چھُ، وٲر چھِ، تِم گارڈنِنٛگ کٔرِتھ، کینٛہہ تہِ کٲم کٔرِتھ، یُتھ مینٹلی تُہۍ پننِس پانس آکِپاے تھٲوِو کٔرِتھ، تہٕ ییٚمہِ سۭتۍ تۄہہِ گژھِ اَمیُک ٹٮ۪نشَن گژھِ دٮ۪ماغہٕ منٛزٕ الگ کَڑُن۔ کیٛازِکہِ أسۍ چھِ ہٮ۪کان واریاہ کینٛہہ کنٹرول کٔرِتھ پننہِ سونٛچہِ سۭتۍ۔ پَنُن یوٗتاہ أسۍ پننِس پانَس منٛز بَناوو، یَتھ ریزِلینس چھِ وَنان، کہِ أسۍ ہٮ۪کو اَتھ مُقابلہٕ کٔرِتھ وٕنکیٚنَس۔ تِتھ پٲٹھۍ چھُ اَسہِ پَنُن پان تیار کَرُن مینٹلی کہِ أسۍ کَرو اَتھ فایٹ۔ ویکسیٖن تہِ چھُ، باقٕے باقٕے چیٖز تہِ چھِ، سوشل ڈِسٹینسِنٛگ تہٕ باقٕے یِم باقٕے تۄہہِ چھِو آلریڈی تِم کَور کٔرمٕتۍ، بہٕ وَنہٕ نہٕ تِم۔ اَسہِ چھِ تِم سٲری چیٖز کَرٕنۍ، مگر تَتھ سۭتۍ سۭتۍ چھُ اَسہِ پَنُن پان فِزِکلی تہٕ مینٹلی فِٹ تھاوُن، یُس أسۍ ہٮ۪کو ییٚمہِ مُشکِل وقتہٕ منٛزٕ نیٖرِتھ۔ یہِ مۄکلہِ یہِ وقت، سورُے مُشکِل وقت چھُ مۄکلان، مگر while we go through this journey، یُس مُشکِل وقتَس منٛز ییٖتِس کالَس أسۍ چھِ پَکان، اَسہِ چھُ پَنُن پان تھاوُن سٹرانٛگ مینٹلی تہٕ فِزِکلی، تہٕ اِنشاء اللہ one fine day this will be all over and we'll come out at the other end. شُکریہ ڈاکٹر عفیفہ۔ مُشکِل وقت چھُنہٕ روزان کینٛہہ، یہِ ووٚنوٕ تۄہہِ واریاہ اِمپاٹنٹ کہِ مُشکِل وقت تہِ چھُ مۄکلان، تہٕ پَنٕنۍ سونٛچ بدلاونہٕ خٲطرٕ، پَنُن پان آکِپاے کرنہٕ خٲطرٕ، پَنُن کَرُن وٲر، چاہے تۄہہِ دوٚپوٕ وٲر کَرٕنۍ یا نِٹِنٛگ کَرٕنۍ، تاکہِ یُس زَن سُہ مینٹل ہیلتھ چھُ، ذہنیتی طور روزو أسۍ ہیلدی۔ بہٕ کَرٕ ہا سوال وۄنۍ ڈاکٹر شارق صٲبَس کہِ اَسہِ کوٚر ییٚتہِ UK یَس منٛز کوٚر اَسہِ سٹارٹ ویکسِنیشن، تہٕ تُہۍ ؤنۍ تو مےٚ ییٚتہِ کیٛاہ نِیَکھ پرٛیارِٹی ٹُو ویکسِن، کِمَن کِمَن ہٮ۪کو أسۍ کٔرِتھ، تہٕ تُہۍ کیٛاہ چوٗنٛکہِ چھِو کَران پرٛایمری ہیلتھ کیئرَس منٛز چھِو تُہۍ کٲم کَران، یِمو ویکسیٖن نِیو تِمَن کِم سایڈ اِفیکٹس ٲسۍ تہٕ تۄہہِ کِتھ کٔنۍ کٔرِو تِم ڈیٖل، تہٕ تۄہہِ کِتھ کٔنۍ چھُو باسان کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو کٔشیٖرِ ہِنٛدٮ۪ن لُکَن تہِ ؤنِتھ کوٗتاہ اِمپاٹنٹ، یِتھ کٔنۍ ووٚن فاروق صٲبَن ووٚن یا ڈاکٹر سلیٖم صٲبَن ووٚن یا عفیفاہَن ووٚن کہِ کِتھ کٔنۍ کَرو موٹِویٹ پَنٕنۍ لُکھ کہِ تِم تہِ نِن یِم ویکسیٖنٕز؟ ڈاکٹر شارق صٲب۔ شُکریہ آمنہ تہٕ توصیف، تۄہہِ دیُتوٕ آز حظ ٹایم اَسہِ یا فراہم کوٚروٕ یہِ کَتھ، یہِ موضوع ٹیکل کرنہٕ خٲطرٕ۔ بہٕ کرٕ گۄڈٕ سایڈ اِفیکٹسن ہٕنٛز کَتھ تہٕ کیازِ چھِ سایڈ اِفیکٹ گژھان۔ فاروق صٲبن ووٚن ویکسیٖن کِتھ پٲٹھۍ چھِ کٲم کران۔ تۄہہِ اگر أسۍ کووِڈسٕے مُتعلِق چھِ أسۍ وٕنکیٚن کَتھ کران، سو بہٕ کرٕ تۄہہِ تَمی ویکسیٖنٕچ کَتھ۔ یِم وٕنیُک تام ویکسیٖن لایسنس چھِ گٔمژٕ، یِم چھِ جراثیٖمُک اکھ جُز نِوان، سُہ چھِ ترٛاوان حظ جسمس منٛز انجیکشن کِنۍ، سٲنِس جسمس چھُ باسان یہِ ہسا چھُ فارن سبسٹنس اکھ، اکھ نیٚبرِم بیروٗنی سبسٹنس، تِم چھِ دِفاع پتہٕ گژھان اتھ خلاف۔ تہٕ یُس یہِ کووِڈ ویکسیٖن چھُ، جراثیم چھُ، اتھ چھِ حظ آسان نیٚبٕرۍ کِنۍ کوٗنٛزٕ ہِش۔ یِم کوٗنٛزٕ چھِ اتھ بڑٕ ضروٗری سٲنِس جسمس منٛز دٲخلہٕ حٲصِل کرنہٕ خٲطرٕ۔ یِمو ویکسیٖن بناون والیو کیٛاہ کوٚر؟ یِمو کٔر ویکسیٖن تِژھ تیار، یہِ چھِ حظ صرف یِم کوٗنٛزے یاژٕ بناوان۔ یُس یہِ باقٕے چھُ آسان حظ یہِ جراثیم، یُس تَتھ منٛز، یُس ہارم، یُس اَصلی تَتھ منٛز جراثیمَس منٛز باقٕے چیٖز چھِ آسان، یِمو سۭتۍ اَسہِ نۄقصان چھُ گژھان، تِم چھِنہٕ اَتھ ویکسیٖنَس منٛز کِہیٖنۍ۔ یِم چھِ کوٗنٛزے یاژٕ بَناوان۔ یُتھُے یِم اِنجیکشن چھُ حظ گژھان اَسہِ، اَسہِ چھُ باڈی چھُ تَران فِکرِ، یہِ چھُ فارن سبسٹنس، أسۍ چھِ دِفاع اَتھ خلاف بَناوان۔ یُس یہِ دِفاع چھُ بَنان، اَمی سۭتۍ چھُ اَسہِ سایڈ اِفیکٹ گژھان ویکسیٖن ہٕنٛدۍ۔ تِم چھِ کامن سایڈ اِفیکٹس چھِ معموٗلی تپھ، مٲنِو تُہۍ 100 منٛز چھُ 20 نفرن باسان معموٗلی تپھ ہیوٗ۔ 100 منٛز باسہِ 60 نفرن یِہوٚے، مٲنِو تُہۍ سٲرسٕے پانس یِہوٚے دگ ہِش۔ زُکام، یِتھ پٲٹھۍ عام زُکام وُکام چھُ گژھان تیُتھُے ہیوٗ۔ بیٚیہِ چھِ حظ مےٚ باقٕے سٹیٹسٹکس، یہِ چھُ باسان حظ، 100 منٛز چھُ، اچھا، جوڑن چھِ دگ باسان۔ تپھ ہیوٗ ووٚن مےٚ 20%۔ بیٚیہِ چھُ ییٚتنَس یہِ اِنجیکشن کَرو، تَتِنَس چھُ لگ بگ 100 منٛز 20 نفرن باسان حظ دگ۔ یِم چھِ سٲری وقتہٕ سۭتۍ مۄکلان۔ مٲنِو تُہۍ دۄن ژۄن دۄہن منٛز مۄکلن یِم سٲری۔ مگر فٲیدٕ کیٛاہ چھُ میلان؟ اَمہِ سۭتۍ چھُ سانہِ باڈی وۄنۍ اَمہِ جراثیٖمُک، مٲنِو تُہۍ، پہچان۔ یُتھُے اَسہِ پتہٕ اصلی سامنہٕ چھُ پوٗرٕ جراثیٖمَس سۭتۍ گژھان، یُتھُے یہِ یژھان چھُ دٲخلہٕ اَسہِ سانہِ باڈی منٛز حٲصِل کرُن، سانہِ باڈی چھِ تران فِکرِ، یہِ ہسا چھُ سُے جراثیٖم، تِکیٛازِ کہِ یہِ چھُ کوٗنٛز ہاوان اورٕ، أسۍ چھِ دِفاع کران اَتھ خلاف حظ ماوُنٛٹ، تہٕ أسۍ چھِ ہٮ۪کان اَتھ بٮ۪مارِ خلاف لٔڑِتھ۔ یہِ چھِ تِژھٕے ہِش کتھا، اگر تُہۍ مٲنِو، أسۍ چھِ دَپان، ہے، کٲنٛسہِ چھِ واو پٔتۍ ہسا گٔے اَکہِ لَٹہِ۔ یُتھُے اَکہِ لَٹہِ گٔے، پَتہٕ چھِنہٕ یِم دوٚیمہِ لَٹہِ ہٮ۪کان گٔژھِتھ کِہیٖنۍ، تِکیٛازِ کہِ یہِ چھُ آسان لاسٹِنٛگ اِمیوٗنِٹی۔ یِتھَے پٲٹھۍ چھُ اَتھ، وٕنیُک تام چھُ ماننہٕ آمُت کہِ کم سے کم ؤری زٕ ؤری روزِ ییٚمِچ، یِمَن ویکسیٖنَن ہٕنٛز اِمیوٗنِٹی۔ یہِ چھُ حظ میکینزم، تہٕ اَمہِ سۭتۍ تہِ چھِ یِم سایڈ اِفیکٹ گژھان۔ سایڈ اِفیکٹ مینیج کرنہٕ خٲطرٕ چھُنہٕ کانٛہہ خاص ضروٗرت کینٛہہ۔ اگر وۄنۍ کٲنٛسہِ زیادٕ باسیو، تیٚلہِ ہٮ۪کو أسۍ پیراسِٹمال کٔرِتھ استعمال عام۔ تہٕ ویسے چھُنہٕ ضروٗرت تہِ کینٛہہ تَمِچ۔ اگر سایڈ اِفیکٹ تۄہہِ چھُو گژھان، یہِ چھُ اکھ ساین کہِ تُہۍ چھِو دِفاع اَتھ جراثیٖمَس خلاف حظ ماوُنٛٹ کران۔ پتہٕ گٔے یِم پرٛیارٹی گرُپس چھِ، یِم چھِ حظ بیسِکلی، یِم چھِ ڈِپٮ۪نٛڈ کران لوکل کیٛاہ چھُ اَسہِ حظ، پاپُلیشن کِژھ چھِ، ڈیموگرافک کِژھ چھِ۔ تَمیُک مطلب گوٚو، اگر تُہۍ شارق، جسٹ کیازِ کہِ سٲنۍ ناظریٖن چھِ وٕنکیٚنَس وَنان، اگر تُہۍ پَنٕنۍ ایکسپیٖریَنس ؤنِو کہِ تۄہہِ کٔژَن کوٚروٕ ویکسِنیشن تہٕ کۭتٮ۪ن آیہِ سایڈ اِفیکٹس، تاکہِ لُکَن گژھِ ہے یہِ تَمیُک معلوٗم۔ شُکریہ، سوری اباوُٹ that. نہ، نو پرابلم۔ سو بہٕ وَنو تۄہہِ، یوٗ کے یَس چھِ 17 لَچھ لُکھ گٔے وٕنیُک تام ویکسِنیٹ۔ تِم گٔے 170 لَچھ لُکَن دیُت اَسہِ ویکسیٖن ییٚتہِ۔ عام سایڈ اِفیکٹ یِم سانہِ مین پرٛیکٹِس منٛز چھِ، اَسہِ کٔرِکھ نہٕ کانٛہہ، نہ حظ، اَسہِ آیہِ نہٕ کانٛہہ کانٹیکٹ، تِکیٛازِ کہِ لیٖفلیٹ اَکھ چھِ دِوان أسۍ یِمَن ویکسیٖن میلہِ، تَتھ چھُ سورُے اِنفارمیشَن آسان، یہِ تۄہہِ بہٕ وَنان چھُس وٕنکیٚن، تہِ چھُ آسان تَتھ سورُے لیکھِتھ۔ یہِ چھُ آسان، نفر چھُ پَتہٕ ایکسپیکٹ کران کیٛاہ سایڈ اِفیکٹ میلہِ۔ میجر سایڈ اِفیکٹ چھِ واریاہ واریاہ ریئر، بہٕ وَنو تِم کَم چھِ۔ اَکھ چھِ ہٮ۪کان أسۍ کٲنٛسہِ اگر کُنہِ ساتہٕ رِیَکشَن گژھِ، سۄ رِیَکشَن چھِ واریاہ واریاہ لِمِٹِڈ۔ سۄ چھِ زیادٕ حظ ہُتھ فایزر ویکسیٖن، یۄس نہٕ کٔشیٖرِ منٛز چھِ فراہم کینٛہہ، تَتھ یہِ آمٕژ وٕچھنہٕ۔ یَتھ ویکسیٖن منٛز چھِ تِتھ، اَمِکۍ یِم باقٕے جُز چھِ، تِم چھِ تیٖتیٛاہ کامَن کہِ تِمو سۭتۍ چھِنہٕ حظ مین رِیَکشَن۔ مےٚ چھُنہٕ باسان اَسہِ پَزِ تَمہِ موٗجوٗب اَمہِ مطلب لبنا ویکسیٖنُک یہِ کَرُن۔ تہٕ عام سایڈ اِفیکٹ چھِ، تِم چھِ ایٖزی یِم مینیج کَرٕنۍ with paracetamol and things like that۔ یا چھُنہٕ کِہیٖنۍ کَرُن، یہِ ژَلہِ وِدِن اے فیو ڈیز حظ گژھن یِم سیٹل۔ پَتہٕ ووٚن تۄہہِ پرٛیارٹی گرُپس یِم چھِ، پرٛیارٹی گرُپس چھِ ڈِپٮ۪نٛڈ کَران حظ لوکل ڈیموگرافک کِژھ آسہِ، وۄنۍ زَن آسہِ کانٛہہ مُلک آسہِ، تَتھ منٛز آسَن واریاہ جوان لُکھ، تَتہِ تِم، یا کُنہِ جایہِ آسَن، تَتہِ آسَن واریاہ مٔردِ آدم، تِمَن چھِ تَمہِ حِساب پرٛیارٹی گرُپس۔ سو یُس لوکل پالیسی آسہِ، تَتھ چھِ سۄے فالو کَرٕنۍ۔ مگر یوٗجولی کیٛاہ چھِ گژھان، پرٛیارٹی گرُپسَن منٛز چھِ کوٗشِش چھِ آسان یُس یہِ طِبی یہِ چھُ حظ عملہٕ، یِم کَرو گۄڈٕ پروٹیکٹ، تِکیٛازِ کہِ یِمے چھِ کَران حظ، باقین بٮ۪مارٮ۪ن خلاف تہِ چھِ اَسہِ ضوٚرَتھ، ہیٚلتھ کِیر چھُ ضوٚرَتھ۔ گۄڈٕ چھِ طِبی عملَس تہِ یِوان کَرنہٕ، بیٚیہِ چھِ پَتہٕ یِوان حظ کَرنہٕ بُزرگَن، تِکیٛازِ کہِ ہر 5 ؤری اِنکریٖز یُس گژھان چھِ وٲنٛسہِ منٛز، تَمہِ سۭتۍ چھُ اَمہِ کووِڈ ڈِزیٖز ہُنٛد مَرنُک چانس ڈبل گژھان۔ So every 5 years it doubles. So اس لیے یِم موسٹ ایلڈرلی چھِ آسان، گۄڈٕ چھِ تِمن یِوان ویکسیٖن کرنہٕ۔ So you start off with them and then start coming back. بیٚیہِ چھُ حظ یِوان کرنہٕ یِم ولنریبل ایٹ رِسک گروپس چھِ، یِمن زیادٕ خطرٕ چھُ اَمہِ سۭتۍ۔ تَتھ منٛز چھِ یِوان دِلی امراض یِمن آسہِ، یَتھ منٛز آسہِ شیشہِ نارِ امراض آسہِ یا کینسر ٹریٖٹمنٹ آسہِ چلان، تِم تہِ چھِ حظ آسان بالخصوٗص اَتھ بٮ۪مارِ ولنریبل، تہٕ اس لیے چھُ یِوان تِمن تہِ کرنہٕ۔ مگر اَتھ منٛز چھُ یی وٕچھُن، یُس لوکل پالیسی آسہِ، یۄس، سۄے چھِ فالو کرٕنۍ، but these are the general principles. شُکریہ ڈاکٹر شارق۔ فاروق صٲب، تۄہہِ چھا یہِ وَنُن کینٛہہ؟ بہٕ وَنہٕ صرف، کَرٕ ہا بہٕ یُس شارق صٲبَن ووٚن سایڈ اِفیکٹَن مُتعلِق اَصٕل کَتھ۔ چوٗنٛکہِ لُکھ چھِ شاید سوال کَران تہٕ یہِ چھُ بَڑٕ اَہَم اَکھ کوسچن اَکھ۔ بہٕ کَرٕ ہا سارنٕے ری ایشور کہِ وٕنیُک تام چھِ آمٕتۍ 200 ملین ڈوزز آیہِ دِنہٕ دُنیاہَس منٛز۔ 200 ملین گوٚو واریاہ، یعنی 200 ملین لُکَن آیہِ یہِ ویکسیٖن دِنہٕ۔ تقریٖباً 60 ملین لُکَن یونایٹِڈ سٹیٹس منٛز، تہٕ سٲنِس مُلکَس منٛز تہِ آیہِ تقریٖباً، یِتھ پٲٹھۍ شارق صٲبَن ووٚن، 17 ملین لُکَن۔ وٕنیُک یِم تہِ ریگولیٹری باڈیٖز چھِ، یِم سایڈ اِفیکٹ کران چھِ ریگولیٹ، نہ، وٕچھان چھِ، اَتھ تحقیٖقات کران چھِ، وٕنیُک تامَتھ چھُنہٕ کٕہٕنۍ تہِ تیُتھ سایڈ اِفیکٹ آمُت وٕچھنہٕ یُتھ ڈایریکٹلی ایٹریبیوٹیبل ٹُو ویکسیٖن آسہِ، ییٚمہِ سۭتۍ اَسہِ پریشٲنی ہٕنٛز کینٛہہ پریشٲنی آسہِ۔ اس لیے چھِ أسۍ لُکَن تام یَژھان یہِ واتناوُن کہِ ویکسیٖن چھِ پٔرفیکٹلی سیف۔ تہٕ یِتھ پٲٹھۍ شارق صٲبَن ووٚن کہِ یِم مایلڈ سایڈ اِفیکٹ چھِ آسان، یِم تہِ کُنہِ تہِ ویکسیٖنَس گژھان چھِ، تِم چھِ مینیجیبل۔ فاروق صٲب، ییٚتنٕے چھُ میون سوال تۄہہِ، کیونکہ یِتھ کٔنۍ تۄہہِ تہِ ووٚنوُ، ویکسیٖنَس رِلیٹڈ کٔرٕو تۄہہِ کَتھ، یِتھَے کٔنۍ پَتہٕ ڈاکٹر سلیٖم صٲبَن تہِ ووٚن کہِ اَسہِ بَنٲو جلدی یہِ ویکسیٖن، آو بَناونہٕ جلدی۔ یوٗجولی یُس ایکسپیٖریَنس چھُ ویکسیٖنَس رِلیٹڈ آسان کہِ تَتھ چھِ لَگان 3 ؤری، 4 ؤری، 5 ؤری، 10 ؤری تہِ چھِ لَگان۔ تو یہِ چھِ واریاہ لانگ جرنی آسان۔ یوٗتاہ جلدی یہِ ویکسیٖن بَنُن، اَتھ پٮ۪ٹھ یہِ تہِ چھِ لُکَن منٛز کران شک پٲدٕ۔ اگر تُہۍ ؤنِو اَسہِ، نمبر 1، یہِ کِتھ کٔنۍ ہیٚچ ییٖژاہ جلدی بٔنِتھ؟ دوٚیِم چیٖز، یہِ ویکسیٖن بَنان کِتھ کٔنۍ چھُ؟ پَتہٕ کُس چھُ اَتھ اپروٗو کران؟ تہٕ اپروٗو کرنٕچ پروسیس کیٛاہ چھِ؟ کیونکہ اَسہِ چھُ یوٗجولی، اگر أسۍ سون ذہن وٕچھو، ییٚمہِ حسابٕکۍ اَسہِ اِنسٹنسز تہِ چھِ وٕچھمٕتۍ، بَجہِ فارما کمپنیٖز یِم چھِ یِوان، تِم چھِ پنٛنِس ریپرزنٹیٹِوَس سوزان، یا چھِ ABC دوا پھوٚل، نیر أمِس دِیِو گٲڑۍ ڈاکٹر صٲبَس، یا یہِ یُس کیمِسٹ چھِ، تِمن دٔپِو، یِہوٚے ٲسِو زیادٕ کران تُہۍ پرٛسکرایب یا لُکن دِوان یِہوٚے، تہٕ یہِ دوا گژھِ یِتھَے کٔنۍ۔ ویکسیٖنَس تہِ چھا یی آسان کِنہٕ اَتھ چھُ regulatory mechanism altogether very different؟ شُکریہ توصیف صٲب، یہِ بَڑٕ اَصٕل، اَہَم سوال کوٚرمُت کہِ واریاہ لُکھ چھِ پٔزۍ پٲٹھۍ وَنان کہِ یہِ کِتھ پٲٹھۍ بَنیو 6 یا 7 رٮ۪تَن یا 9 رٮ۪تَن منٛز ویکسیٖن۔ یا گۄڈٕنیتھٕے وَنہٕ بہٕ، یہِ چھُ، اَسہِ پَزِ اَتھ پٮ۪ٹھ خۄداے سُنٛد شُکُر کَرُن کہِ اَسہِ چھُ وٕنکیٚس ویکسیٖن، تِکیٛازِ اگر تُہۍ یاد کٔرِو، ایگزیکٹلی لاسٹ یِیر ٲسۍ سٲری ٲسۍ وَنان کہِ أسۍ ٲسۍ سٲری وَنان کہِ وۄنۍ کیٛاہ بَنہِ ییٚتہِ، کہِ یِتھ پٲٹھۍ چھِ لُکھ مَران، کیٛاہ کینٛہہ علاج چھا اَتھ، کینٛہہ ویکسیٖن بَنیٛا؟ یعنی أسۍ ٲسۍ پَرُس وَنان ایگزیکٹلی this time کہِ ویکسیٖن بَنیٛا کِنہٕ کِہیٖنۍ نہٕ۔ اَتھ منٛز چھُ، یہِ چھُ بَڑٕ خوشی ہُنٛد مُقام کہِ اَسہِ چھُ وٕنکیٚنَس ہَتہٕ بٔدۍ ویکسیٖن ایویلیبل اَمہِ کنڈِشن خٲطرٕ۔ نہ، یہِ ووٚنوٕ تۄہہِ کہِ یہِ کِتھ پٲٹھۍ چھُ، یہِ کِتھ پٲٹھۍ گوٚو یوٗتاہ جلدی؟ وٕچھ حظ، ییٚمہِ تہِ ساتہٕ کانٛہہ میڈِسن چھُ آسان بَناوُن یا ایپروٗو کَرناوُن، گۄڈٕنیتھ اَتھ چھُ واریاہ، یہِ چھُ بَڑٕ رِگرَس پرٛاسٮ۪س آسان، یہِ چھُ بَڑٕ زیوٗٹھ پرٛاسٮ۪س آسان۔ یہِ ووٚنوٕ تۄہہِ پوٚز کہِ نارملی چھِ ویکسیٖن ڈیولپمنٹس لَگان تقریٖباً 8-10 ؤری۔ مگر چوٗنٛکہِ یُس یہِ پینڈمِک اوس، یُس یہِ وایرس وٕنکیٚنَس چھُ، یہِ چھُ بَڑٕ مۄہلِک، یہِ چھُ، یوٗ نو، اَمہِ سۭتۍ چھِ ڈیتھ گژھان، یوٗ نو، تیٖژاہ فاسٹ چھِ گژھان، ییٖژاہ لُکھ ٲسۍ مَران۔ تہٕ اس لیے اوس کہِ ساینٹِفِک کمیونِٹی یُس دُنیاہَس منٛز چھِ، تِمو کَرِ، یِم تہِ کُنہِ جایہِ لیبس آسہِ، یِم تہِ کُنہِ جایہِ رِسٔرٕچ لیبس آسہِ، تِم آیہِ سارے بنٛد کرنہٕ۔ تہٕ سورُے یُس کانسنٹریٹ آو کرنہٕ، فوکس آو کرنہٕ، سُہ آو صرف وایرس، اَتھ پینڈمِک، اَتھ کورونا وایرس کِس پٮ۪ٹھ فوکس کرنہٕ کہِ أسۍ کِتھ پٲٹھۍ کَڑو اَتھ ویکسیٖن۔ تہٕ یہِ تۄہہِ ووٚنوٕ تۄہہِ کہِ ایپروٗو کِتھ پٲٹھۍ گژھان چھُ، یہِ چھُ ییٚمہِ ساتہٕ کانٛہہ تہِ میڈِسن آسان چھُ ایپروٗو کَرُن، گۄڈٕنیتھ چھُ یُس کانٛہہ یِم ساینٹِفِک کمیٹی چھِ آسان یا کمیونِٹی چھِ آسان، تِمن چھُ اکھ کٲشِر پٲٹھۍ تھاٹ پرٛاسٮ۪س آسان کہِ کُنہِ بٮ۪مارِ خٲطرٕ کِتھ پٲٹھۍ یہِ میڈِسن ہسا گوٚژھ، کرو أسۍ ڈیولپ۔ تِم چھِ اکھ پرپوزل بناوان گۄڈٕ، یۄس زن تِم گۄڈٕنِچ ایپلِکیشن کران چھِ پننہِ، یُس تَمہِ کنٹری ہٕنٛز ریگولیٹری باڈی چھِ آسان۔ تَتھ چھِ اِنِشل ایپلِکیشن وَنان، تَتھ چھِ وَنان R&D یا سُہ چھُ گژھان گۄڈٕ تِم کہِ پرٛپوز کران تَتھ ریگولیٹری باڈی۔ ریگولیٹری باڈی چھِ پَتہٕ تِہٕنٛز یُس ساینٹِفِک کمیٹی چھِ آسان، یِم تِم ریسرچرز چھِ آسان، تِم چھِ تَتھ ایسس کران، تِم چھِ وٕچھان کہِ یہِ چھا پٔزۍ پٲٹھۍ ضروٗرت تہٕ یہِ کِتھ پٲٹھۍ کرن یِم، ویلڈِٹی کیٛاہ چھِ تَمِچ۔ یہِ چھُ گۄڈٕنیُک پرٛاسٮ۪س اکھ آسان۔ تَمہِ پَتہٕ چھِ تِم ایپروٗو کران سُہ، تِم چھِ وَنان، "ٹھیٖک، تُہۍ ہسا گٔژھِو، you can do it." تِم چھِ پَتہٕ کران ایپروچ یُس فارماسیوٗٹِکل کمپنی آسہِ، یُس ڈرگ کمپنی آسہِ، تِمن سۭتۍ کران کولیبریٹ، کیازِ اَتھ چھُ پونٛسہٕ لگان۔ تہٕ سُہ چھُ، ییٚمہِ ساتہٕ تِم پَتہٕ تَتھ کولیبریٹ کٔرِتھ چھِ تِم کران، یُس گۄڈٕنیُک پرٛاسٮ۪س چھُ آسان، گۄڈٕ چھُ یِوان کرنہٕ اینِمل ایکسپیرِمنٹس، یوٗ نو، لیب منٛز۔ گۄڈٕ چھِ وٕچھان یُس یہِ میڈِسن چھُ، یہِ سا دِمو أسۍ گۄڈٕ، مطلب، مایسن منٛز چھِ دِوان یا چِمپینزین منٛز چھِ دِوان۔ تہٕ وٕچھان چھِ اَتھ منٛز کہِ یُس یہِ دوا چھِ أسۍ دِوان چھِ یا یِتھ پٲٹھۍ ویکسیٖن آسہِ، یہِ چھا اِفیکٹِو، نمبر اکھ۔ نمبر زٕ چھِ وٕچھان، یہِ چھا سیف۔ یِم چھِ زٕ چیٖز آسان بَڑٕ اِمپاٹنٹ، اکھ سیفٹی، بیٚیہِ ایفِکیسی۔ تَمہِ پَتہٕ چھُ یُس یہِ اَمہِ منٛز یُس ڈیٹا نیران چھُ، سُہ چھِ پَتہٕ کران بیٚیہِ تِم ریگولیٹری باڈی ایپلاے۔ تِم چھِ ہاوان تِمن کہِ وٕچھِو سا، اَسہِ سا کوٚر یہِ ایکسپیرِمنٹ، اَمہِ سۭتۍ تہِ ہوو اَسہِ کہِ یہِ میڈِسن یا یہِ ویکسیٖن ہسا چھُ اِفیکٹِو۔ تہٕ تَمہِ پَتہٕ چھُ تَتھ وَنان، تِم چھِ تِمن تہِ کران، ییٚمہِ ساتہٕ تِم ڈیٹا مانِٹرِنگ کمیٹی چھِ آسان، تِم چھِ وٕچھان تَتھ، تِم چھِ وَنان تِمن، "ٹھیٖک چھُ، وۄنۍ ہسا ہیٚکِو تُہۍ یہِ ہیوٗمن بیٖنگن منٛز، یعنی اِنسانن پٮ۪ٹھ کٔرِتھ اَمیُک ایکسپیرِمنٹ۔" ناو اَتٮ۪تھ وَنہٕ بہٕ تۄہہِ کہِ چوٗنٛکہِ أسۍ چھِ ویکسیٖنٕچ کَتھ کران، کہِ یہِ ویکسیٖن کِتھ پٲٹھۍ گوٚو اَمہِ فیز تھرٛوٗ۔ ییٚمہِ ساتہٕ یہِ چھُ بَڑٕ امیزِنگ چیٖز اکھ، یہِ چھُ بَڑٕ بوزُن لایق، سونٛچُن لایق کَتھ۔ ییٚمہِ ساتہٕ گۄڈٕنیُک کیس آو آیڈینٹِفاے کرنہٕ چایناہَس منٛز، پَرُس، ییٚمہِ ساتہٕ ڈسمبر 2019 منٛز، تَمی ساتہٕ یِم آکسفٲرڈس منٛز ریسرچرز چھِ یا باقٕے دُنیاہَس منٛز ریسرچرز چھِ، وِدِن اے ویٖک کوٚر تِمو کٲم، تِمو اوٚن یہِ وایرس، اَمیُک یہِ جینیٹِک کوڈ وٕچھُکھ، تہٕ تَمی ساتہٕ کوٚر تِمو شروٗع کہِ اَمہِ ویکسیٖنٕچ ڈیولپمنٹ۔ تُہۍ کٔرِو اِمیجِن کہِ کۭتیاہ ٲس ساینٹِفِک کمیونِٹی تیار کہِ تِمو کوٚر تَمی ساتہٕ sense that we are heading for a disaster. So تِمو کوٚر تَمے ساتہٕ اَمہِ ویکسیٖنٕچ شروٗعات، تِمو کٔرۍ گۄڈٕ اینِمل ایکسپیرِمنٹس تَمے ساتہٕ۔ تہٕ اینی وے، ییٚمہِ ساتہٕ پَتہٕ یہِ ہیوٗمن ٹرایلز منٛز گژھان چھُ، تَتھ منٛز چھِ اَتھ وَنان، تَتھ چھِ ترٛےٚ فیزز چھِ آسان۔ تَتھ بہٕ وَنہٕ شارٹَس منٛز، فیز 1 یا فیز 2س منٛز چھِ وٕچھان أسۍ صرف کہِ اَمِچ ڈوزیج کیٛاہ چھِ، اَمِکۍ سایڈ اِفیکٹس کیٛاہ چھِ تہٕ اَمِچ ایفِکیسی کۭژاہ روزِ۔ پَتہٕ یُس اَمِچ فاینل ٹرایل چھِ آسان، تَتھ چھِ وَنان فیز 3 ٹرایل۔ ییٚمہِ ساتہٕ تِمن پَنٕنۍ ریگولیٹری باڈیٖز یِم آسان چھِ، تِم چھِ تِم ایپروٗو کران، پَتہٕ چھُ تَتھ آسان کَرُن، تَتھ چھِ وَنان رینڈمایز ٹرایل۔ یہِ چھُ بَڑٕ اَہم ٹایم آسان اَمہِ میڈِسنُک یا اَمہِ ویکسیٖنُک، تِکیٛازِ أسۍ چھِ پَتہٕ وٕچھان کہِ یُس یہِ أسۍ میڈِسن یا دوا دِوان چھِ، یہِ چھا پٔزۍ پٲٹھۍ اِفیکٹِو اگر یہِ کمپیئر کرو أکِس ڈمی ڈرگس سۭتۍ۔ ڈمی ڈرگ مطلب أکِس سِرینج منٛز چھِ أسۍ دِوان، أکِس گرُپس چھِ أسۍ دِوان میڈِسن یا ویکسیٖن، بیٚیِس گرُپس چھِ أسۍ دِوان، تَتھ سِرینج منٛز چھُ آسان صرف آب، مٲنۍتو تُہۍ، توٚروٕ فِکرِ تۄہہِ؟ پَتہٕ چھِ أسۍ وٕچھان کہِ اَمہِ منٛز کیٛاہ نیرِ اَسہِ، أسۍ ہٮ۪کوا ؤنِتھ کہِ اَہن سا، اَمہِ میڈِسن سۭتۍ گٔے ڈیفِنِٹلی ہسا ہوو أمۍ اثر پَنُن، اَمیُک اِفیکٹ پَنُن، تہٕ بیٚیہِ ہٲوٕن سیفٹی۔ یہِ چھُ پَتہٕ گژھان سورُے ڈیٹا بیٚیہِ گژھان مانِٹرِنگ کمیٹی پٮ۪وان سبمِٹ کَرُن۔ پرٛٮ۪تھ کُنہِ کنٹری چھِ آسان پَنٕنۍ پَنٕنۍ ریگولیٹری باڈی، یعنی یونایٹِڈ سٹیٹس منٛز چھِ FDA، Europe's منٛز چھِ EMA یا یورپین میڈیکل اتھارٹی، یِتھے پٲٹھۍ چھُ یونایٹِڈ کنگڈمس منٛز چھِ وَنان أسۍ تَتھ MHRA، Medicines and Healthcare Regulatory Agencies۔ تِم چھِ پَتہٕ یہِ اینَلایز کران ڈیٹا۔ بیٚیہِ چھُ آسان بیٛاکھ، تِمن چھُ آسان اِنڈِپینڈنٹ مانِٹرِنگ کمیٹی، تِمن چھُنہٕ آسان اَتھ کمپنی سۭتۍ کِہیٖنۍ۔ سو یہِ چھُ تۄہہِ تران فِکرِ، یہِ کۭژاہ رِگرس چھُ آسان اَمیُک یہِ ڈیٹا مانِٹرِنگ۔ ییٚلہِ یِمو ٹرایلو منٛز چھُ نیران یہِ، تَمہِ پَتہٕ چھُ تِمن آسان پَتہٕ کَرُن لایسنسِنگ خٲطرٕ ایپلاے۔ پَتہٕ چھِ لایسنسِنگ اتھارٹی تِمن دِوان ایپروول، ییٚمہِ ساتہٕ تِمن باسان چھُ کہِ یہِ ڈرگ یا ویکسیٖن ہسا چھُ سیف، یہِ ہسا چھُ اِفیکٹِو۔ اگر أسۍ ویکسیٖن، یُس أسۍ ویکسیٖن کہِ حوالہٕ کرو کتھ، یعنی کووِڈ ویکسیٖن کہِ حوالہٕ کرو کتھ، اَسہِ چھِ اِمپاٹنٹ زٕ ٹرایل یِم گٔے، تَتھ منٛز گوٚو اکھ چھُ فایزر ویکسیٖن، بیٚیہِ چھُ آکسفٲرڈ ایسٹرازینیکا ویکسیٖن، یِم زَن زٕ مطلب استعمالس منٛز وٕنکیٚنَس چھِ زیادٕ پَہنَس۔ تہٕ یِم گٔے، you know, through these trials, phase 1, phase 2, phase 3 trials, تہٕ یِمن ہُنٛد ڈیٹا چھُ آلریڈی پبلش آمُت کرنہٕ۔ And we have already seen, اَسہِ وٕچھ کہِ یہِ ہسا چھُ ڈیفِنِٹلی اِفیکٹِو۔ یعنی یُس ایسٹرازینیکا ویکسیٖن چھُ، سُہ آو کہن ساسن لُکن منٛز کرنہٕ ٹرایل گۄڈٕ۔ ویراز یُس فایزر ویکسیٖن چھُ، سُہ آو 40,000 لُکن منٛز گۄڈٕ ٹرایل کرنہٕ before it was, you know, marketed. تہٕ اَتٮ۪تھ چھُ مےٚ یہِ ضروٗری وَنُن کہِ اِمپاٹنٹ چیٖز اوس مےٚ وَنُن، مےٚ گوٚو مٔشتٕے۔ سُہ چھُ یہِ کہِ مےٚ پیٚیہِ یاد وٕنۍ، in a minute, I wanted to say something very important. تہٕ وَنُن چھُ مےٚ یہِ کہِ یہِ ہسا چھُ، اَتھ چھِ رِگرس میتھڈس آسان بِفور کہِ یہِ ویکسیٖن گژھِ approve by the regulatory bodies. شُکریہ فاروق صٲب۔ اِنسان چھُ مشرف چھُ یِوان، اَتھ چھُنہٕ کینٛہہ problem. I'm sure that you will recollect and you will let us know about it. تۄہہِ ووٚنوُ کہِ یہِ چھُنہٕ، تُلان أسۍ ویکسیٖن تہٕ بس کرو سٹارٹ، کہِ لُکن اوس وہمہٕ کہِ یہِ کیٛاہ سا آو جلدی، مگر there is، اَتھ چھِ اکھ ریگولیٹری باڈی اکھ، یِم اَمِچ Yeah, sorry, sorry, Amna جی، yeah, بہٕ وَنہٕ، مےٚ پیوٚو یاد، مےٚ کیٛاہ اوس وَنُن۔ پلیز۔ یہِ اوس مےٚ یہِ ایڈ کَرُن اَتھ منٛز کہِ یُس اَسہِ کوسچن کوٚر کہِ اَتھ کیٛازِ لوٚگ کَم ٹایم، یعنی اَسہِ ما کٔرۍ کینٛہہ، یَتھ وَنان چھِ کارنر ما کٔرِکھ کَٹ، کہِ یا اَتھ ما اوس فارماسیوٗٹِکل کمپنی ہُنٛد کینٛہہ پَنُن کینٛہہ اِنٹرٛسٹ کہِ تِمو کوٚر یہِ پننہِ مارکیٹنگ خٲطرٕ یا پننہِ پرٛافِٹ خٲطرٕ جلدی کینٛہہ۔ اَتھ چھُ جواب، یوٗ نو، یُس یہِ کہِ چوٗنٛکہِ مےٚ ووٚن گۄڈٕ تہِ کہِ یِم تہِ دُنیہٕکۍ، یِم تہِ ساینٹِفِک کمیونِٹی چھِ یا باڈی چھِ، دُنیہٕچ یِم تہِ لیب آسہٕ رِسٔرٕچ کران، تِمو کوٚر پَنُن سورُے باقٕے رِسٔرٕچ شٹ ڈاوُن۔ تِمو کوٚر سورُے concentrate on this vaccine, number اکھ۔ نمبر زٕ، یُس اَتھ سۭتۍ بیوروکریسی سۭتۍ آسان، یعنی اگر أسۍ ایپلِکیشن کرو کُنہِ، یوٗ نو، ایپروول خٲطرٕ، تَتھ چھُ نارملی لگان اکھ رٮ۪تھ، زٕ رٮ۪تھ، شےٚ رٮ۪تھ تہِ کُنہِ ساتہٕ۔ مگر چوٗنٛکہِ وٕنکیٚنَس ٲس گورمٮ۪نٛٹس اِنوالوڈ، پرٛٮ۪تھ کُنہِ کنٹری ہٕنٛز گورمٮ۪نٛٹس ٲس اِنوالوڈ، because ییٖژاہ ڈیتھس ٲس گژھان۔ دیرفور یُس تَمیُک بیوروکریٹِک پارٹ اوس، یعنی یَتھ ایپروولَس شےٚ رٮ۪تھ ٲسۍ لگان، ترٛےٚ رٮ۪تھ ٲسۍ لگان، تَتھ دیُت تِمو رٮ۪تھٕے، تَتھ لوٚگ تِمو بعضے اَکُے ہفتہٕ، تِکیٛازِ تِمو ٲسۍ دۄہ راتھ اَتھ پٮ۪ٹھ کٲم کران، تہٕ اس لیے یُس سُہ بیوروکریٹِک پارٹ آف it اوس، سُہ کوٚرُکھ کٹ۔ تَوَے لوٚگ اَتھ ویکسیٖنَس کَمٕے ٹایم۔ Thank you. شُکریہ فاروق صٲب۔ مےٚ دوٚپ، مےٚ ٲس پوٗرٕ اُمید کہِ تۄہہِ یِیو واپس پَنُن یہِ، تۄہہِ مٔشِتھ اوسوٕ گوٚمُت تہٕ and you proved it. تہٕ یہِ چھِ واریاہ اِمپاٹنٹ، تۄہہِ دوٚپوٕ، یہِ چھِ آسان اکھ ریگولیٹری باڈی اکھ۔ یہِ چھِنہٕ کہِ اَسہِ تُل ویکسیٖن تہٕ نیوٗ کٔرِتھ۔ یہِ چھِ ویری اِمپاٹنٹ میسیج یُس اَسہِ لوٗکَن چھُ وٕنکیٚنَس واتناوُن کہِ اَمِچ سیفٹی تہٕ بیٚیہِ ایفِکیسی چھِ وٕچھتھٕے چھِ یِوان یِم ٹرایل کرنہٕ۔ بیٚیہِ کوٚروٕ تۄہہِ واریاہ اَصٕل پٲٹھۍ ایکسپلین کِتھ کٔنۍ چھِ یِوان کرنہٕ فیز 1، فیز 2، پَتہٕ کِتھ کٔنۍ چھِ یِوان یہِ کرنہٕ۔ تہٕ I'm sure کہِ یِم اَسہِ ویٖوٲرٕز آسَن، تِمَن آسہِ، اگر تِمَن کینٛہہ بیٚیہِ تہِ کینٛہہ سوالات چھِ، تِم ہٮ۪کَن اَسہِ سوٗزِتھ، أسۍ ہٮ۪کو پرٛژھِتھ بیٚیہِ فاروق صٲبَس یا بیٚیہِ کٲنٛسہِ تہِ یِم اَسہِ پینلِسٹ چھِ۔ بہٕ گژھٕ ڈاکٹر سلیٖم خان صٲبَس کُن کہِ وۄنۍ کَرو أسۍ یہِ، ڈاکٹر فاروق صٲبَن ووٚن اوٚوَر آل کِتھ کٔنۍ اباوُٹ یُس یہِ ویکسیٖنَس مُتعلِق ووٚن۔ اگر أسۍ کٔشیٖرِ ہٕنٛدِس مُتعلِق وَنو کہِ ییٚتہِ وٕچھ اَسہِ واریاہ موڈ آف ایکسپلینِنگ یا لُکَن کِتھ کٔنۍ واتنو اَسہِ یہِ میسیج، یہِ کۭژاہ اِمپاٹنٹ چھِ، چاہے پننہِ ڈپارٹمنٹ طرفہٕ یا چاہے ٹی وی یَس پٮ۪ٹھ، ریڈیوَس پٮ۪ٹھ یا سوشل میٖڈیا کوٚر اَسہِ یوٗز ٹُو یِتھ کٔنۍ أسۍ ہٮ۪کو لُکَن پٮ۪ٹھ پَنٕنۍ میسیج واتنٲیِتھ۔ سلیٖم صٲب، تُہۍ ؤنۍتو مےٚ یہِ کہِ کٔشیٖرِ ہٕنٛدٮ۪ن لُکَن کِتھ کٔنۍ واتنٲیِو تُہۍ یہِ میسیج؟ تہٕ بیٚیہِ ؤنۍتو تُہۍ اَسہِ کہِ یُس ویری اِمپاٹنٹ چھِ کہِ ہیلتھ کِیر پروفیشنل، تِمو تُہنٛدِ حِساب یُس کٔشیٖرِ منٛز کۭتِہو پٔرسنٹیجو نیوٗ یہِ vaccine, which is very important، کیٛازِکہِ لُکھ چھِ وٕچھان ہیلتھ کِیر پروفیشن اگر یوٗجولی چھِ کران تِم بناوان کہِ اگر یِمو نیوٗ تیٚلہِ نِمو أسۍ۔ اَسہِ کۭتیٛاہ پٔرسنٹیج، اگر تۄہہِ چھو وٕنکیٚنَس کینٛہہ آیڈیا، کۭتیو ہیلتھ کِیر پروفیشنلو نیوٗ یہِ ویکسِنیشن؟ تہٕ یِتھ کٔنۍ شارق صٲبَن ووٚن کہِ سایڈ اِفیکٹس کیٛاہ چھِ ییٚتہِ وٕچھمُت عموٗماً؟ کٔشیٖرِ منٛز کیٛاہ وٕچھِو تۄہہِ مور آف سایڈ اِفیکٹس؟ أتھۍ سۭتۍ کَرٕ بہٕ، سوری، اَکھ ایڈ، اَکھ کوسچن چھُ اَسہِ آمُت کہِ کٔشیٖرِ منٛز ہسا چھُ آبسٹِکل، ساروی کھۄتہٕ یُس بوٚڑ آبسٹِکل اَکھ، سُہ چھُ اَکھ ٹرسٹ۔ یہِ چھُ شاہیٖن شورا کران کوسچن حظ کہِ اَکھ ٹرسٹ اَکھ چھُ اَسہِ کٔشیٖرِ منٛز یُس أسۍ اَکھ بوٚڑ اَکھ، ؤنِو تُہۍ، رُکاوٹ اَکھ چھِ۔ تُہۍ کِتھ کٔنۍ ہیٚکِو کنوِنس کٔرِتھ لُکن کہِ یہِ ویکسیٖن یُس کٔشیٖرِ منٛز ایویلیبل چھُ، یہِ چھُ بہتر تہٕ یہِ تِمن لُکن پَزِ نیُن یہِ؟ سلیٖم صٲب۔ ییٚلہِ شروٗع گوٚو ویکسیٖنُک دور کرنُک شروٗع، گورنمنٹ طرفہٕ آیہِ ڈایریکشن کہِ ہیلتھ کِیر ورکرن ہاسپِٹلن منٛز یا ڈایریکٹریٹ ہیلتھ سٔروِس کہِ تِم کٔرِنۍ یِم ڈاکٹرس یا پنٕنۍ ہیلتھ کِیر ورکر چھِ تِہُنٛد ناو سوٗزِنۍ۔ یہِ پروسیس گوٚو سٹارٹ نومبرس منٛز۔ مگر کیازِ کہِ وُنہِ اوس نہٕ ویکسیٖنُک کُنہِ جایہِ کانٛہہ دور چلان کہِ لُکن اوس نہٕ وُنہِ بھروسے کہِ ویکسیٖن واتہِ رٮ۪تس منٛز، جنؤریَس منٛز یا فرؤریَس منٛز گژھِ ویکسِنیشن سٹارٹ۔ سو یُس یہِ پروسیس رجسٹریشنُک اوس، سُہ گوٚو واریاہ ڈِلیڈ۔ تَتھ منٛز کیٛاہ کہِ یَتھ دوران کہِ سارنٕے ہٕنٛدۍ پٔرٹِکیوٗلرز گٔے آسٕنۍ جمع گٔمٕتۍ، تَتھ لوٚگ واریاہ وقت۔ تہٕ یُس سۄ تِمو ایپ ٲس بنٲومٕژ، کووِن ایپ ٲس گورنمنٹ آف انڈیاہن بنٲومٕژ، تَتھ منٛز یُس اپلوڈ اوس ڈیٹا کرُن، تَتھ لوٚگ واریاہ ٹایم اپلوڈ گژھنَس، کہِ یُس تِمو ڈیڈ لاین ٲس دِژمٕژ، سۄ گٔے واریاہ دۄیہِ ترٛےٚ لَٹہِ مِس سۄ ڈیڈ لاین۔ تَمہِ کِنۍ کیٛاہ گوٚو کہِ یِم ہیلتھ کیئر ورکرن ہُنٛد ناو تَتھ منٛز اوس اپلوڈ کرُن، تَتھ لوٚگ واریاہ ٹایم تہٕ واریاہ ہیلتھ کیئر ورکر ہیٚکۍ نہٕ تَتھ منٛز اپلوڈ تہِ گٔژھِتھ کینٛہہ۔ بہٕ ہٮ۪کو تۄہہِ مثال دِتھ کہِ یِم سٲنۍ میڈیکل کالجس سۭتۍ وابستہٕ ہسپتال چھِ، لگ بگ چھِ 350 پٮ۪ٹھ 300-400 نفر یِہُنٛد ناو تَتھ منٛز اپلوڈ گوٚو، تہٕ وٕنکیٚس تام گٔے لگ بگ 2700 نفر ہیلتھ کیئر ورکر سٲنۍ، یِمو ویکسیٖن گۄڈٕنیُک ڈوز نیوٗ تِمو منٛز۔ سو تَمہِ حِساب چھِ جان اَسہِ پاپولیشن یِمو منٛز نیوٗ۔ گوٚو کہِ وٕنکیٚس تَمہِ پَتہٕ آو وَننہٕ کہِ میڈیکل سٹوٗڈنٹس یِم چھِ سٲنۍ یا اِنٹٲرنز چھِ یا نٔرسِنٛگ سٹوٗڈنٹ چھِ، تِہُنٛد ناو تہِ پَزِ اَتھ منٛز اپلوڈ کَرُن۔ مگر تَتھ خٲطرٕ اوس سُہ ٹایم گوٚمُت کہِ تَمہِ پَتہٕ کٔر تِمو بیٚیہِ کوٗشِش کہِ تِہُنٛد ناو تہِ کَرو أسۍ تَتھ منٛز اپلوڈ۔ سو اِنِشلی ییٚلہِ یہِ ویکسِنیشن پرٛوسیس سٹارٹ گوٚو، گورنمنٹ آف انڈیاہن ووٚن کہِ ہیلتھ کیئر ورکرس یِم چھِ، گۄڈٕنیتھ لَگہِ تِمنٕے ویکسیٖن۔ تہٕ 16مہِ جنؤری گوٚو یہِ ویکسیٖن سٹارٹ پوٗرٕ مُلکَس منٛز، یَتھ منٛز کٔشیٖرِ منٛز شروٗعات میڈیکل کالج جمُنَس منٛز گوٚو، تہٕ کٔشیٖرِ منٛز گوٚو سکِمز صورہ پٮ۪ٹھ شروٗع، ییٚتہِ ڈائریکٹر سکِمزن گۄڈٕنیُک ڈوز نیوٗ۔ تہٕ یِم تَتہِ HODs ٲسۍ، تِمو تہِ نیوٗ، ہیلتھ کیئر ورکرس یِم ٲسۍ، تِمو تہِ نیوٗ۔ تَمہِ پَتہٕ یُس پرٛوسیس اوس، سُہ گوٚو وارٕ وارٕ شروٗع۔ ویکسیٖن نِنُک یُس پرٛوسیس، بہٕ دِمو تۄہہِ مثال کہِ GMC سرینگرس یِم وابستہٕ ہسپتال چھِ اَسہِ، ٲٹھ ہسپتال، اَسہِ ٲسۍ لگ بگ 17 ویکسِنیشن سایٹہٕ بنایمژٕ۔ میڈیکل کالجس منٛز ٲسۍ ترٛےٚ، SMHس منٛز ٲسۍ ترٛےٚ، اَڑٮ۪ن ہسپتالن منٛز ٲسۍ زٕ زٕ بنایمژٕ۔ مگر ییٚلہِ اَسہِ پتہٕ وٕچھ رُجحان ہیلتھ کیئر ورکرن ہُنٛد، سُہ اوس نہٕ زیادٕ انکریجنگ کینٛہہ کہِ اَسہِ پیٚیہِ واریاہن جاین اَکٕے اَکٕے سایٹ شروٗع کَرٕنۍ۔ SMHس منٛز چھِ وٕنکیٚس زٕ سایٹہٕ لگاتار چلان۔ یِتھے پٲٹھۍ چھِ ہر کُنہِ ہسپتالس منٛز ہیٚژن ویکسیٖن شروٗع گژھٕنۍ۔ وٕنکیٚس یُس پرٛوسیس شروٗع گٔیو، تَتھ منٛز لٔج تھوڑا سا ٹایم لُکن منٛز یہِ ایٚکسیپٹنس گژھنَس، کیازِ کہِ یِتھ پٲٹھۍ وٕنۍ سپدے کَتھ کہِ ویکسیٖن آو جلد بٲزی منٛز اَننہٕ۔ سو گۄڈٕنیُک یُس میون دٮ۪ماغَس منٛز آو ہیلتھ کیئر ورکرن کہِ یُس فیز 2، فیز 3 ٹرایل ٲس وٕنہِ چلان، فار ایگزامپل یُس کوویکسِن اوس چلان، تَتھ مُتعلِق گوٚو کہِ کووِشیٖلڈَس مُتعلِق اوس لِٹریچر آلریڈی ایویلیبل، یُس وٕنکیٚس ویکسیٖن دِوان چھِ وٕنکیٚس کٔشیٖرِ منٛز یا J&K یَس منٛز یُس ویکسیٖن وٕنکیٚس دِوان چھِ، سُہ چھُ کووِشیٖلڈ ویکسیٖنٕے، یُس آکسفورڈ والٮ۪ن ہُنٛد اِنڈیاہَس سۭتۍ کولیبریشن چلان چھِ، سیٖرم اِنسٹِٹیوٗٹ آف اِنڈیا، تِہُنٛدُے ویکسیٖن چھُ وٕنکیٚس چلان ییٚتہِ۔ سو لُکن منٛز سپدیو بروسہٕ کہِ ہیلتھ کیئر ورکرن منٛز سپدیو بروسہٕ کہِ یہِ ویکسیٖن چھِ وٕنکیٚس ٹھیٖک، اَمِکۍ سایڈ اِفیکٹ چھِنہٕ کینٛہہ۔ یُس تُہۍ وٕنۍ ٲسِو وَنان کہِ اَمِکۍ سایڈ اِفیکٹس کیٛاہ، بہٕ وَنو تۄہہِ، مےٚ چھِ پَنُن، رٮ۪تھ برونٛٹھ کوٚر مےٚ پَنُن گۄڈٕنیُک ڈوز، میٛانہِ وایفہِ تہِ کوٚر، میٛانہِ کلیٖگو تہِ کوٚر، کانٛہہ سایڈ اِفیکٹ سپدیو نہٕ۔ مطلب یُس روٹیٖنَس منٛز کانٛہہ چھُ کھوژان کہِ ویکسیٖن سۭتۍ ما گژھِ کینٛہہ، کِہیٖنۍ سپدیو نہٕ۔ ہاں، کینٛہہ کلیٖگن سپدیو کہِ تِمن ہیوٚتُن ہلکہٕ پَہن تَپھ کھسُن، یُس پیرسٹمال کھٮ۪تھ أکِس دۄہَس منٛز یا دۄن دۄہَن منٛز تِمن منٛز سۭتۍ ٹھیٖک پٲٹھۍ سپدیو۔ یِم AEFIs، adverse event following immunization، یِم گژھان چھِ ویکسیٖن پتہٕ، اکھ تہِ سیٖریس یا سیٖویَر AEFI آو نہٕ رپورٹ کرنہٕ پوٗرٕ مُلکس منٛز۔ کٔشیٖرِ منٛز تہِ آو نہٕ کٕہٕنۍ کہِ أسۍ ہٮ۪کو، کیازِ کہِ سون ڈپارٹمنٹ چھِ نوڈل سینٹر ویکسِنیشن میڈیکل کالجس سۭتۍ یِم ہسپتال منسلک چھِ تِمن۔ اکھ کیس تہِ وٕچھ نہٕ اَسہِ کہِ ییٚتنَس اَسہِ باسیو کہِ کانٛہہ یُس ریسِپینٹ اوس ہیلتھ کیئر ورکر، تٔمِس پیوٚو ہسپتالس منٛز روزنٕچ ضوٚرَتھ یا ایڈمِشنٕچ ضوٚرَتھ۔ کٲنٛسہِ کٲنٛسہِ سپدے تَپھ یا کینٛہہ باسیو تِمن دۄہس کھنٛڈس، بٹ تَمہِ علاوٕ سپدیو نہٕ کانٛہہ تہِ سایڈ اِفیکٹ سانہِ پاپولیشن منٛز۔ تَمہِ پتہٕ آو ریسنٹلی ہیلتھ کیئر ورکرو علاوٕ یِم فرنٹ لاین ورکرز چھِ، تَتھ منٛز چھِ پولیٖس چھِ یا سِکیورٹی فورسز چھِ، مُنسپلٹی چھِ، ریونیو ڈپارٹمنٹ چھِ، تِمن منٛز تہِ آو یہِ ویکسِنیشن سٹارٹ کرنہٕ۔ تِمن منٛز وٕچھ رُجحان اَسہِ ہیلتھ کیئر ورکرو کھۄتہٕ زیادٕ۔ اگر أسۍ وٕچھان چھِ کہِ کۭتیاہ نفرو کوٚر ہیلتھ کیئر ورکرو منٛز، تِہنٛدِ کھۄتہٕ دۄگُن ژۄگُن کوٚر باقی ڈپارٹمنٹ کیو لُکو ویکسیٖن۔ تہٕ وۄنۍ چھِ اُمید کہِ گورنمنٹ طرفہٕ چھِ وۄنۍ ڈایریکشنز کہِ مِڈ مارچس منٛز کرن کوٗشِش کہِ یِم جنرل پاپولیشن چھِ 50 ایئرس ابو، 50 وُہٕرۍ علاوٕ یِم چھِ یا تَتھ سۭتۍ یِمن منٛز کوماربِڈ کنڈِشنز چھِ یا ڈایبِٹیٖز آسہِ، ہایپر ٹینشن آسہِ یا بیٚیہِ کانٛہہ آسہِ تِمن سسٹم انوالومنٹ، تِہُنٛد تہِ یی ویکسِنیشن مارچس منٛز شروٗع کرنہٕ حظ۔ شُکریہ ڈاکٹر سلیٖم صٲب۔ بِفور بہٕ واتہٕ ڈاکٹر عفیفَس نِش سوال خٲطرٕ، مےٚ چھُ اکھ ایڈِشنل سوال تۄہہِ۔ یوٗجولی یُس مےٚ تہِ ایکسپیٖریَنس روٗد، یُس أسۍ پننٮ۪ن دوستن، کلیٖگن یا رِشتہٕ دارن، تِمن سۭتۍ چھِ کتھ کران، یوٗجولی چھِ کٔشیٖرِ منٛز اکھ سینس، تِم چھِ دپان کہِ اگر کووِڈ گوٚو تہِ، اگر ینگسٹر یا جوانن ہٕنٛز کتھ کرو، سِمپٹم چھِ مایلڈ آسان، زیادٕ کھۄتہٕ زیادٕ کرِ تپھ، ژاس یا بیٚیہِ کینٛہہ ہفتس، وۄنۍ کتھ چھُ ویکسیٖن نیُن؟ ویکسیٖن کیازِ چھُ ضروٗری ہر أکِس خٲطرٕ، ایٖوٕن اگر مایلڈ آسن سِمپٹمز تہِ ییٚمِس یہِ گژھِ؟ اگر أسۍ کووِڈس سپیکٹرم وٕچھان چھِ ڈِزیٖز ہُنٛد، کٔشیٖرِ منٛز یُس اَتھ روٗد، اثرات روٗدۍ واریاہ کم جنرل پاپولیشن منٛز۔ مطلب، أسۍ بہٕ وَنو تۄہہِ، سیرو سرویلنس کٔر اَسہِ ساروی کھۄتہٕ زیادٕ نارتھ اِنڈیاہَس منٛز۔ اگر أسۍ کَتھ کَرو، لگ بگ پانٛژھ شےٚ سٔرویز کَرِ اَسہِ، ہیٚلتھ کِیَر ؤرکَر وٕچھ اَسہِ پوٗرٕ کٔشیٖرِ منٛز۔ تَمہِ علاوٕ وٕچھ اَسہِ پُلوامہ ڈِسٹرکَس منٛز کٔر اَسہِ ICMR چہِ ترٛےٚ سٔروے، سرینگرَس منٛز کَرِ زٕ ترٛےٚ سٔروے۔ سو اوٚوَرآل یُس اَسہِ اینڈ آف اکٹوبرَس منٛز یُس اَسہِ لاسٹ سٔروے کَریو، تَتھ منٛز درٛاے اَسہِ لگ بگ 40% یۄس جنرل پاپولیشن ٲس، سۄ ٲس آلریڈی تِمن منٛز اینٹی باڈیٖز بَنیمژٕ۔ ریٖسنٹلی جنؤریَس منٛز تہِ کٔر اَسہِ بیٛاکھ سٔروے ہیٚلتھ کِیَر پرٛووایڈرَن یِم اَسہِ چھِ پوٗرٕ کٔشیٖرِ منٛز، تَتھ منٛز تہِ وٕچھ اَسہِ لگ بگ 30% پاپولیشن یِم اَسہِ ہیٚلتھ کِیَر پرٛووایڈر چھِ، تِمن منٛز ٲس اینٹی باڈیٖز بَنیمژٕ۔ گوٚو کہِ تِمن منٛز ٲس نہٕ میجارٹیَن منٛز کٕہٕنۍ سِمپٹمٕز۔ وجہ چھُ یہِ کہِ لُکھ چھِ یی وَنان کہِ وٕنکیٚس چھِ اَسہِ، اگر اَسہِ اِنفیکشن گوٚو تہٕ اَسہِ چھِنہٕ سِمپٹمٕز گٔے نہٕ زیادٕ کینٛہہ تہٕ أسۍ کیٛازِ کَرو؟ یِم ساروی کھۄتہٕ زیادٕ اَسہِ اگر أسۍ مورٹیلٹی پٮ۪ٹھ نظر ترٛاوان چھِ، یِم شخص یِم گُزرے کووِڈ وجہ سۭتۍ، تِم چھِ ایلڈرلی پاپولیشن، یِم ایٹ رِسک پاپولیشن چھِ یا یِم کوماربِڈ چھِ، یِمن منٛز باقی تکالیٖف چھِ، تِمن یِہے ڈایبِٹیٖز چھِ یا دِلٕکۍ تکلیٖف چھِ یا چھاتی ہٕنٛدۍ چھِ یا پکوچن ہٕنٛدۍ تکلیٖف چھِ، تِمن اشخاصن منٛز آیہِ شرح اموات زیادٕ وٕچھنہٕ۔ اگر أسۍ گرن منٛز نظر ترٛاوان چھِ، اگر کانٛہہ تہِ شخص اِنفیکشن ہٮ۪تھ گرس منٛز آو، اگر تٔمِس پانس سِمپٹمز ٲسۍ نہٕ کینٛہہ، مگر سُہ ہیٚکہِ گرن منٛز باقی اشخاص یِم چھِ، بُزرگ چھِ، یِم نہٕ پٔتمِس ؤریس منٛز گرٕ منٛز ہیٚکۍ نیٖرِتھ، کیازِ کہِ نیٚبرٕ اوس کووِڈٕکۍ اثرات واریاہ زیادٕ، تِمن لُکن چھِ زیادٕ احتمال کہِ تِمن ہیٚکہِ یہِ اِنفیکشن لٲرِتھ۔ اگر أسۍ وٕنکیٚس پننٮ۪ن ہسپتالن منٛز تہِ نظر ترٛاوو کٔشیٖرِ ہٕنٛدٮ۪ن، ییٚتہِ یِم ساروی کھۄتہٕ زیادٕ سِک بٮ۪مار وٕنکیٚس ایڈمِٹ چھِ ہسپتالن منٛز کووِڈ وجہ سۭتۍ، تِم چھِ تِمے شخص یِم وٲنٛسہِ زیادٕ چھِ، سے 50، 60، 70 وُہٕرۍ اشخاص چھِ۔ سو تِمنٕے لُکن منٛز چھِ زیادٕ احتمال کہِ تِمن ہیٚکہِ اِنفیکشن لٔگِتھ۔ سو اَمی موٗجوٗب چھِ یہِ کوٗشِش کہِ اگر أسۍ ویکسِنیشن کرو، سۄ پاپولیشن یُس زیادٕ ایٹ رِسک چھِ، تِمن گوٚو گۄڈٕنیتھ ویکسیٖن واتُن کہِ تِمن منٛز ہیٚکہِ اِنسان یہِ اَتھ بٮ۪مارِ نِش بچنٕچ کوٗشِش کرنٲیِتھ حظ۔ شُکریہ ڈاکٹر صٲب۔ بیٚیہِ اکھ ڈاکٹر امتیاز گیلانی چھِ اَسہِ لیکھان، کویِکلی ؤنۍ تو تُہۍ مےٚ کہِ کٔشیٖرِ منٛز چھِ بیٛاکھ مِتھ اکھ آمٕژ کہِ کٔشیٖرِ منٛز حظ چھِ ہرڈ اِمیوٗنِٹی۔ اَتھ چھا کانٛہہ ساینٹِفِک ڈیٹا یُس اَتھ بیک کَرِ کہِ کٔشیٖرِ چھِ آمٕژ herd immunity against Covid? Herd immunity چھِ وٕنکیٚس کووِڈس مُتعلِق چھِنہٕ ہٮ۪کان کٕہٕنۍ ؤنِتھ کہِ کَتھ ڈِگری پٮ۪ٹھ، کَتھ پٔرسنٹیج یۄس آسہِ، تَتھ پٮ۪ٹھ ہٮ۪کو أسۍ ہرڈ اِمیوٗنِٹی ؤنِتھ۔ یِتھ پٲٹھۍ مےٚ تۄہہِ وٕنۍ ووٚنوٕ کہِ اَسہِ وٕچھ سٔرو سٔرویلنس حِسابَس منٛز وٕچھے اَسہِ اکٹوبرَس منٛز 40%، مگر یُس اَسہِ ڈسمبرَس منٛز ICMR طرفہٕ پُلوامہ ڈِسٹرکَس منٛز وٕچھ، تَتہِ وٕچھ اَسہِ صرف 30% سیرو پازِٹِوِٹی۔ سو یۄس ہرڈ اِمیوٗنِٹی یۄس أسۍ وَنان چھِ کہِ دۄہ کھۄتہٕ دۄہ بَڑِ، سانہِ حِساب چھِ سۄ تَتھ منٛز تہِ تھوڑا کٔمی ہیٚژمٕژ یِنۍ، یۄس نیچرل اِنفیکشن پَتہٕ کٔمی اِنسانَس منٛز اِمیوٗنِٹی چھِ، سۄ تہِ ہیٚژٕن کٔمی تَمِچ گژھٕنۍ۔ سو یۄس ولنریبل پاپولیشن چھِ، سۄ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ بٔنِتھ کہِ اِنسانَس یِمَن اِنفیکشن گوٚمُت آسہِ، ضروٗری چھُنہٕ کہِ تِمَن منٛز آسہِ لاسٹِنٛگ اِمیوٗنِٹی۔ تِم ہیٚکَن خۄدا نخواستہٕ ایٹ رِسک بیٚیہِ ٲسِتھ۔ اگر آز کل نظر ترٛاوان چھِ دُنیاہَس منٛز، یِم نٔے ویرینٹس یِوان چھِ، اگر أسۍ ہِندُستانَس منٛز تہِ نظر ترٛاوان چھِ، وٕنکیٚس چھِ مہاراشٹرٛاہَس منٛز، کیرلاہَس منٛز چھِ واریاہ علاقہٕ ییٚتہِ وٕنکیٚس نٔے ویرینٹ ہیٚتِن یِنۍ کہِ تِمو وجہ سۭتۍ ہیٚتِن واریاہ زیادٕ کیسز بٔڑِتھ۔ تہٕ تَتھ خٲطرٕ سپدے کٔشیٖرِ منٛز تہِ کینٛہہ میٖٹِنٛگٕس کہِ یِم ٹرٛیولٲرٕس چھِ تِمن پَزِ اَسہِ نظر تھاوٕنۍ۔ سو أسۍ ہٮ۪کو نہٕ اَتھ کمپلیسنسی منٛز یِتھ کہِ چلو، وٕنکیٚس چھِنہٕ کُنہِ کیسز ہیٚتِن تعداد کم گٔژھِتھ، پگاہ ہیٚکہِ خۄدا نخواستہ کیسز زیادٕ بٔڑِتھ۔ یُس تُہۍ وَنان چھِو کہِ ہرڈ اِمیوٗنِٹی، سو ہرڈ اِمیوٗنِٹی اگر أسۍ آلریڈی اِنفیکٹِڈ پاپولیشن منٛز کینٛہہ اِمیوٗنِٹی آمٕژ چھِ، سۄ بوٗسٹ کرنہٕ خٲطرٕ چھُ ضروٗری اَسہِ ویکسیٖن دیُن، تاکہِ یُس ویکسیٖن ذٔریعہٕ اَسہِ اِمیوٗنِٹی بَڑِ، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ أسۍ وٲتۍ کُنہِ درجس تام کہِ اَسہِ سانہِ کمیونٹی منٛز وٲژ اکھ لیول اِمیوٗنِٹی ہٕنٛز کہِ یَتھ پٮ۪ٹھ أسۍ وَنو کہِ أسۍ واتو ہرڈ اِمیوٗنِٹی، کہِ أسۍ چھِ کُنہِ حدس تام ہٮ۪کو محفوٗظ روٗزِتھ۔ سو یۄس نیچرل اِنفیکشن ذٔریعہٕ اَسہِ وٕنکیٚس اِمیوٗنِٹی آمٕژ چھِ، سۄ بڑاونہٕ خٲطرٕ چھِ ویکسیٖن کرنٕچ اشد ضروٗرت اَسہِ منٛز۔ شُکریہ ڈاکٹر سلیٖم صٲب، شُکریہ۔ بہٕ کَرٕ اَتھ پٮ۪ٹھ اَکھ کَتھ۔ Yes, please. Yes, please. If you allow me. شُکریہ، سلیٖم صٲب، تۄہہِ کوٚروٕ بَڑٕ اَصٕل پٲٹھۍ ایٚکٕسپلین۔ یہِ چھُ اَکھ ویری اِنٹرٛگِنٛگ فِنامِنا۔ یہِ چھُ اَکھ، یوٗ نو، تیُتھ اَکھ چیٖز اَکھ یہِ آمُت وٕچھنہٕ کہِ اِنڈیاہَس منٛز کیٛازِ چھِ أسۍ وٕچھان کہِ اِنفیکشَن ریٹٕس گٔے ڈاوُن۔ کہِ اگر تُہۍ کٔرِو گرٛاف کَمپِیَر، کیٛاہ اوس گژھان یوٗنایٹِڈ سٹیٹس منٛز یا کیٛاہ اوس گژھان UK یَس منٛز، اِنڈیاہَس منٛز کِتھ پٲٹھۍ گٔے، یا فار that matter کشمیٖرَس منٛز کِتھ پٲٹھۍ گٔے اِنفیکشَنٕز ییٖتیٛاہ ڈاوُن ایز کمپیٲرڈ ٹُو ویسٹ۔ یہِ چھُ تیُتھ اکھ چیٖز اکھ یُس زَن مطلب وُنہِ سمجھ چھُنہٕ اَصٕل پٲٹھۍ یِوان کِہیٖنۍ تہِ، یعنی کہِ ویکسیٖن ورٲے کِتھ پٲٹھۍ گٔے اِنفیکشَن ریٹٕس کم اِنڈیاہَس منٛز۔ تَتھ چھِ واریاہ وجوٗہات ساینٹِفِک کمیونِٹی دِوان۔ اَکھ چھُ وَنان کہِ اَتیُک ایج گرُپ ہسا چھُنہٕ تیوٗتاہ ایلڈرلی کینٛہہ، یوٗتاہ ویسٹَس منٛز چھُ۔ یا دوٚیِم چیٖز چھُ کہِ یُس ہسا پاسِبِلٹی چھِ کہِ اَتہِ چھُ آلریڈی اَکھ اوکلٹ اِمیوٗنِٹی اَکھ، یعنی ٹی سیل اِمیوٗنِٹی، تِکیٛازِ لُکھ چھِ آسان ایکسپوز گٔمٕتۍ واریاہَن اِنفیکشنَن اِن the past, تہٕ ایسِمپٹومیٹِک اِنفیکشن گوٚو سپریڈ واریاہ، تِکیٛازِ سوشل ڈِسٹینسِنٛگ اوس نہٕ تیوٗتاہ کِہیٖنۍ۔ سو اَتھ چھِ واریاہ وجوٗہات یِوان دِنہٕ۔ یہِ چھُ بَڑٕ تیُتھ اَکھ، یعنی ساینٹِفِک کمیونِٹی چھُ یہِ اَکھ چیلنج اَکھ کہِ یہِ کِتھ پٲٹھۍ چھُ، اَتہِ کِتھ پٲٹھۍ گٔے ییٖژاہ ڈیتھ ریٹ کَم یا اِنفیکشن ریٹ کَم as compared to West without vaccination. مگر یِتھ پٲٹھۍ سلیٖم صٲبَن پوٚز ووٚن کہِ یہِ چھُ اَکھ، it can be a volcano or a time bomb, you never know. Infection چھُ وُنہِ تہِ کمیونِٹی منٛز، ویرینٹس ہٮ۪کن گٔژھِتھ۔ اس لیے چھُ یہِ بَڑٕ ضروٗری کہِ اَسہِ چھَنہٕ کمپلیسنسی ہاوٕنۍ۔ Vaccine is the answer, vaccine پَزِ سارنٕے کَرُن۔ شُکریہ فاروق صٲب۔ ییٚتٮ۪ن یِمہٕ بہٕ ڈاکٹر عفیفہ تۄہہِ نِش۔ تۄہہِ چھُو ریٖسنٹلی لیوٚکھمُت کووِشیٖلڈَس رِلیٹِڈ۔ کووِشیٖلڈ چھِ یُس ہِندُستانَس منٛز ویکسیٖن چھُ یِوان دِنہٕ۔ تَمیُک مطلب گوٚو سۄے یی کٔشیٖرِ منٛز یا وٕنکیٚنَس شاید کٔشیٖرِ منٛز تہِ سۄ چیٖز یِوان دِنہٕ۔ اَتھ منٛز تۄہہِ کیٛاہ your reading of this situation or your reading of کووِڈ-19 یُس یہِ ویکسیٖن چھُ کووِشیٖلڈ، اَتھ کیٛاہ ایفِکیسی چھِ یا اَمِکۍ کیٛاہ سایڈ اِفیکٹس چھِ؟ Yeah, thank you, Tausif. Farooq صٲب ended on the right note where I wanted to start کہِ we don't know کہِ یہِ چھُ وایرس چھُ واریاہ نوٚو، we don't know infection rate کم کیٛازِ گٔیہِ، بیٚیہِ ما گژھِ۔ And looking at around us everywhere, second wave ٲس گۄڈٕنِکہِ ویو کھۄتہٕ واریاہ ؤرس۔ اس لیے یہِ سونٛچُن کہِ یہِ مۄکلیو is wrong, completely wrong. یہِ ہیٚکہِ واپس یِتھ، یہِ ہیٚکہِ واپس یِتھ یِتھ پٲٹھۍ کہِ گۄڈٕنِکہِ کھۄتہٕ یی واپس خراب حالس منٛز۔ اس لیے وٕنکیٚس چھُ اپرچُنِٹی اَسہِ available vaccine. We have to سارنٕے لُکن ضروٗری ضروٗری سمجھُن کہِ یہِ چھُ ضروٗری کہِ أسۍ سٲری کرو انڈرسٹینڈ کہِ یہِ کوٗتاہ وٕنکیٚس چھُ اَسہِ اہم موقعہٕ۔ It's a moment in history, یہِ نہٕ بیٚیہِ کینٛہہ۔ وٕنکیٚس چھُ اَسہِ یہِ ویکسیٖن کرُن ایٚکسیپٹ، مگر آف کورس وٕچھُن پوٗرٕ پٲٹھۍ پننِس پانس، unless you feel کہِ یہِ چھُ پٔزۍ پٲٹھۍ safe and efficacious, of course people have a right to make an informed decision. تہٕ ایسٹرازینیکا یُس چھُ ویکسیٖن ییٚتہِ، سُے چھُ بالکل یہِ کووِشیٖلڈ چھُ۔ بہٕ وَنو تۄہہِ کووِشیٖلڈَس مُتعلِق، کیٛازِکہِ سُہ چھُ ویکسیٖن وٕنکیٚنَس یُس کشمیٖرَس منٛز چھُ ایویلیبل۔ اَڑٮ۪ن لُکَن چھُ، کیٛاہ وَنہٕ بہٕ اَتھ، مِسکَنسیپشَن مے بی کہِ اَسہِ چھُ ایویلیبل کشمیٖرَس منٛز بدل ویکسیٖن۔ تہِ چھُنہٕ بالکلٕے کَتھ۔ مےٚ کَرنو کَنفٲرم واریاہ لُکَن نِش کہِ کشمیٖرَس منٛز، بیٚیہِ چھِ ڈاکٹر سلیٖم صاحب چھِ on the line, he can confirm as well، کشمیٖرَس منٛز چھُ یِوان وٕنکیٚنَس دِنہٕ کووِشیٖلڈ وِدآوُٹ اینی ڈاوُٹ۔ کووِشیٖلڈ چھُ مینوفیکچر کوٚرمُت in collaboration with AstraZeneca. AstraZeneca چھِ کٔرمٕتۍ rigorous, rigorous tests. All phases of the trials have been completed. یہِ چھُنہٕ ویکسیٖن گژھان اپروٗو، یہِ چھُنہٕ معموٗلی قٕصہٕ آسان کینٛہہ anywhere in the world. This is a huge process. یہِ کیٛازِ گوٚو یوٗتاہ جلدی ختم؟ سُہ چھُ فاروق صٲبن ووٚن سُہ سورُے، بہٕ کَرٕ نہٕ رِپیٖٹ تِم چیٖز۔ مگر سیفٹی پٮ۪ٹھ چھُنہٕ کٕہٕنۍ کارنر آمُت کٹ کرنہٕ کُنی جایہِ۔ اگر تہِ آسہِ ہا کَتھ، وٕنکیٚس آسہٕ ہن، تۄہہِ ووٚنوٕ 202 million doses have been given، وٕنکیٚس آسہٕ ہن تیٚلہِ واریاہ لُکھ موٗدمٕتۍ، اگر اَتھ آسہِ ہا نہٕ safety profile good. No corners have been cut on safety at all, absolutely not. تہٕ پَتہٕ یِم سٲری ٹیسٹ، یِم سٲری کٔرِتھ، یہِ ڈیٹا چھُ سورُے، یہِ چھُنہٕ یِوان، یہِ چھُنہٕ ڈرگ کمپنی تانۍ آسان کینٛہہ یہِ اپروٗو کَرُن۔ اَتھ چھِ آسان out side independent regulatory bodies, یِتھ کٔنۍ UK AstraZeneca vaccine, MHRA، تِمو چھُ وٕچھمُت سورُے اَمیُک یہِ ٹرایل ڈیٹا یا side effect data et cetera, efficacy، تہٕ اَدٕ چھُ اپروٗو کرنہٕ آمُت۔ WHOن چھُ اپروٗو کوٚرمُت۔ اس لیے پَزِ لُکَن تھوڑا شک پننہِ دِلہٕ منٛز کَڑُن کہِ یہِ چھُ ڈینجرس کینٛہہ چیٖز یِوان دِنہٕ، یہِ چھُ تیُتھ خطرناک چیٖز کہِ اگر أسۍ یہِ رَٹو، اَسہِ ما گژھِ کینٛہہ اَمہِ سۭتۍ۔ تہِ گژھِ لُکَن ٹراے کَرُن کہِ یہِ شک کَڑُن دوٗر، گٔژھِو پانَے وٕچھِو، اِنٹرنیٹَس پٮ۪ٹھ چھُ واریاہ ڈیٹا ایویلیبل سٲرسٕے کہِ ایسٹرازینیکا ٹرایلز یِم چھِ، تِہِنٛدۍ ساری ڈیٹا چھِ ایویلیبل، تِہِنٛدۍ ریگولیٹری پروسیجر چھِ ایویلیبل، کمس ٹایمس منٛز کِتھ کٔنۍ بنیو ویکسیٖن۔ فاروق صٲبن ووٚن، بیٚیہِ بنیو اس لیے تہِ ویکسیٖن کمس ٹایمس منٛز، کیونکہ واریاہ واریاہ millions of pounds and dollars and millions of amount of money was put into it suddenly. یِتھ پٲٹھۍ چھُنہٕ زٕہٕنۍ، humankind has never put so much money and effort into any research. اسی لیے گوٚو یہِ جلدی تیار۔ یہِ گوٚو نہٕ جلدی تیار کہِ جلدی جلدی بنوو کٲنٛسہِ کِچنس منٛز کینٛژھا تہٕ دوٚپُکھ یہِ چھُ vaccine. Not at all, that is not possible. It is safe. It is absolutely safe, and Covishield is basically what AstraZeneca is. So it has passed all rigorous tests. اس لیے لُکن تھوڑا سمجھ، Covishield is being rolled out across Kashmir. So, and also somebody earlier mentioned something about trust. So maybe, you know, اگر یِتھ پٲٹھۍ وٕچھِو کہِ یہِ چھُ سُے ویکسیٖن یُس ایسٹرازینیکاہن چھُ کوٚرمُت مینوفیکچر، یہِ چھُ بیسِکلی سُے سٹرکچر یُس چھُ یِوان ریپلِکیٹ کرنہٕ by the Serum Institute of India, and سُے چھُ یِوان کشمیٖرَس منٛز رول آوُٹ کرنہٕ۔ And that's what Covishield is all about. بہٕ وَنہٕ نہٕ زیادٕ ڈیٹا کینٛہہ وغیرہ لُکن کنفیوٗز کرنہٕ خٲطرٕ، but basic message is Covishield is the same thing as AstraZeneca vaccine. It has been shown to be safe and effective. Doctor توصیف، اکھ مِنٹ۔ Sure, sure. Doctor عفیفن یہِ ووٚن، تَتھ سۭتۍ یژھٕ بہٕ بیٚیہِ یہِ وَنُن کہِ یُس پٲٹھۍ یِمو ووٚن کہِ کووِشیٖلڈ چھِ اِنڈیاہَس منٛز بَناوان سیٖرم اِنسٹِٹیوٗٹ آف اِنڈیا۔ بہٕ یژھٕ وَنُن کہِ سیٖرم اِنسٹِٹیوٗٹ آف اِنڈیا چھِ اِنڈیہُک ساروی کھۄتہٕ بوٚڑ ویکسیٖن پروڈیوسر۔ اگر أسۍ دُنیاہَس منٛز نظر ترٛاوان چھِ، دُنیہٕکۍ 65% ویکسیٖن یِم چھِ، تِم چھِ اِنڈیا پٮ۪ٹھ یِوان۔ سو اِنڈیا چھِ لارجسٹ ویکسیٖن پروڈیوسر تہٕ سیٖرم اِنسٹِٹیوٗٹ آف اِنڈیا چھِ اِنڈیہُک ساروی کھۄتہٕ بوٚڑ ویکسیٖن پروڈیوسر۔ سو یِم ویکسیٖن کووِشیٖلڈ علاوٕ تہِ یِم بچپنس منٛز أسۍ بچن دِوان چھِ، تِم میکسِمم ویکسیٖن چھِ سیٖرم اِنسٹِٹیوٗٹ آف اِنڈیا پٮ۪ٹھے نیران۔ تہٕ اگر أسۍ نظر ترٛاوان چھِ یِمن ویکسیٖنن ہٕنٛز اثرات، تَمی وجہ سۭتۍ چھِ یِم واریاہ دُنیاہَس منٛز یِم بٮ۪مارِ ہٮ۪ژن وارٕ وارٕ ختم گژھنہِ، تِم چھِ تِموٕے ویکسیٖنو سۭتۍ گژھان، یِم سیٖرم اِنسٹِٹیوٗٹ آف اِنڈیا پٮ۪ٹھ نیران چھِ۔ سو کووِشیٖلڈُک یُس اِنڈیہُک یُس پروڈکٹ چھِ سیٖرم اِنسٹِٹیوٗٹ، یہِ چھُ برابر تتھٕے حسابس منٛز یِتھ پٲٹھۍ نیٚبرٕ آکسفٲرڈ ایسٹرازینیکا دِوان چھِ، سیم پیٹرنس پٮ۪ٹھ چھِ ییٚتہِ اتھ اَمِچ ٹرایل سپدیمٕژ۔ تہٕ یُس اَمِکۍ سِکیورٹی، ایفِکیسی یا باقی یِم چیٖز اثرات ٲسۍ، تِم آیہِ پوٗرٕ پٲٹھۍ تِتھے پٲٹھۍ وٕچھنہٕ یِتھ پٲٹھۍ باقی دُنیاہَس منٛز آو وٕچھنہٕ حظ۔ شُکریہ doctor Salim. Doctor Amina, before you come in, I'd like to say something. کہِ I just wanted to add، بہٕ کَرٕ اَکھ چیٖز اَتھ منٛز ایڈ حظ، یہِ وَنُن چھُ کہِ ییٚمہِ ساتہٕ کانٛہہ میڈِسن یا ڈرگ چھُ گژھان ایپروٗو کُنہِ جایہِ، یعنی ییٚمہِ ساتہٕ تَتھ سٲری ریگولیٹری ایپروٗولز چھِ آسان، پَتہٕ چھُ ہٮ۪کان سُہ ڈرگ کُنہِ تہِ جایہِ بَنٲیِتھ۔ یعنی یہِ چھُنہٕ ضروٗری آسان کہِ آکسفٲرڈ ایسٹرازینیکا گژھِ آکسفٲرڈسٕے منٛز بَنُن، یہِ ہٮ۪کو أسۍ بیٚیِس کنٹری منٛز تہِ بَنٲیِتھ پَتہٕ۔ تہٕ اَتھ چھُنہٕ پَتہٕ ضروٗری آسان یہِ گژھِ گژھُن بیٚیہِ تِمو سیم سٹیپس آف ٹرایلز، چھُ ضروٗری آسان کہِ اَتھ چھِ صرف کینٛہہ پرٛیلِمنری فیز پَتہٕ ضروٗری آسان۔ اس لیے یہِ چھُ اِمپاٹنٹ بَنان کیٛازِ لُکَن گژھِ ٹرسٹ روزُن اَتھ ویکسیٖنَس پٮ۪ٹھ، یُس زَن وَنان ڈاکٹر عفیفَن ووٚن یا سلیٖم صٲب ووٚن کہِ یہِ ہسا چھُ exactly replica of the Oxford AstraZeneca vaccine، تہٕ اس لیے چھُ اَتھ پٮ۪ٹھ گژھِ پوٗرٕ ٹرسٹ آسُن لُکَن۔ ایبسلیوٹلی۔ سو مےٚ چھُنہٕ ییٚتٮ۪ن سوال کانٛہہ پرٛژھُن۔ ٹوٹل حفیظ اللہ بابا صٲبَن اوس اَسہِ واریاہ اَکھ اَہَم کوسچن کامٮ۪نٹَن منٛز ترٛوومُت کہِ یِم سٲنۍ پیشنٹ کیٖموتھیرپی پٮ۪ٹھ آسَن کٔشیٖرِ منٛز یا اِمیوٗنوسپریسنٹسَن پٮ۪ٹھ آسَن، تِمَن پَزیٛا ویکسیٖن نیُن یا نہ؟ تَتھ چھُ جواب تٔتی کامٮ۪نٹسَن منٛز ڈاکٹر فاروق صٲبَن دیُتمُت۔ تہٕ بیٚیہِ دوٚیِم چیٖز، چوٗنٛکہِ وقت چھِ کَم، اِنفارمیشَن چھِ واریاہ یِوان، أسۍ چھِ یَژھان سُہ پیک کَرٕنۍ وٕنکٮ۪ن کِس یَتھ منٛز۔ زٕ واریاہ اَہَم چیٖز۔ ڈاکٹر امتیاز چھِ اَسہِ لیکھان کہِ کٔشیٖرِ منٛز چھِ اَسہِ واریاہ زیادٕ وٕنکٮ۪نَس سُہ اوبلیوین کہِ أسۍ چھِ واریاہ نِگلیکٹ کَران، ایز if کووِڈ-19 چھُیی نہٕ کینٛہہ، کہِ أسۍ چھِنہٕ سیٖریَسنٮ۪س اَمِچ وٕنکٮ۪نَس سَمجھان کینٛہہ۔ تہٕ سُہ پَزِ نہٕ اَسہِ کَرُن کینٛہہ۔ بیٚیہِ چھِ ڈاکٹر اسحاق، تِم چھِ بیٚیہِ اَکہِ پھِرِ وَنان کہِ اگر أسۍ ری ایمفسایز کَرو کٔشیٖرِ منٛز سوشَل ڈِسٹینسِنٛگ تہٕ ماسکٕچ اہمیت، کیونکہِ سُہ تہِ چھِ وٕنکٮ۪نَس واریاہ ختم گٔمٕژ۔ تہٕ I would love کہِ یُس ڈاکٹر آمنہ شارق، ڈاکٹر شارق یُس پرٛژھن سوال، تِم کَرن یِمن چیٖزن کُن تہِ تھوڑا سا یہِ دھیان۔ شُکریہ توصیف۔ بہٕ ٲسٕس پانہٕ وٕچھان کہِ I will put these questions to Shariq because I'm sure that he will have all answers. Thank you so much. تۄہہِ کوٚروٕ یہِ، تُہۍ پوینٹ آوُٹ کٔرِو۔ شارق، apart from یہِ توصیفن ووٚن، because they are very valid questions. Even if we have vaccination, we don't, اَسہِ چھُنہٕ مٔشِتھ کَرُن کہِ یِم ڈاکٹر اسحاق پالان چھُ ووٚنمُت فیس ماسک، تُہۍ کٔرِو تَتھ مُتعلِق ؤنِو تُہۍ بیٚیہِ۔ تہٕ أتھۍ سۭتۍ ؤنۍ تو تُہۍ مےٚ سوال کہِ اَسہِ وٕچھ کہِ اَسہِ نیوٗ ییٚتہِ گۄڈٕنیُک اَکھ ویکسیٖن، فٔسٹ ڈوز یُس اَسہِ نیوٗ ساروِیو، تہٕ کینٛژھو نیوٗ سیکنڈ ڈوز تہٕ مگر موسٹ آف یُس UK ہن وٕنکیٚنَس کوٚرمُت چھُ ڈِلے یہِ سیکنڈ ڈوز۔ اَتھ مُتعلِق ؤنۍ تو تُہۍ اَسہِ کہِ یہِ کیٛازِ آو ڈِلے کرنہٕ؟ کہِ بیٛاکھ یُس ویری اِمپاٹنٹ سوال یُس چھُ کہِ اَسہِ وٕچھ میوٗٹیشنز گٔے اَتھ، یَتھ کووِڈَس آیہِ میوٗٹیشنز تہِ چھِ، تہٕ یہِ تہِ ؤنۍ تو تُہۍ اَسہِ، یِم اَسہِ ویکسیٖن وٕنکیٚنَس ایویلیبٕل چھُ، یہِ ہیٚکیٛاہ کَور کٔرِتھ اَتھ میوٗٹیشنَس تہِ کِنہٕ نہ؟ تہٕ تِکیٛازِ یہِ چھُ واریاہ اِمپاٹنٹ کہِ وٕنکیٚنَس چھُ اَسہِ دَڑو دَڑ سوال یِوان، أسۍ ہٮ۪کو نہٕ، مےٚ باسان پیس چھِنہٕ اَسہِ وٕنکیٚنَس کِہیٖنۍ، بٹ پلیٖز یُس توصیفَن ؤنِو ایمفسایز تَتھ کٔرِتھ، پَتہٕ ؤنۍ تو تُہۍ یِمَن سوالَن ہُنٛد جواب۔ شُکریہ آمنہ۔ گۄڈٕنیتھ کَرٕ حظ بہٕ تُہُنٛد یہِ سوال، اَتھ دِمہٕ بہٕ جواب۔ یِم وٕنیُک تام ڈِسکشن گٔے، سُہ کَوٲرٕز آلموسٹ ایوری تھِنٛگ۔ اَکھ پویِنٛٹ یُس بہٕ یَژھان چھُس وَنُن حظ، اَسہِ ووٚن اَتھ کیٛاہ فٲیدٕ چھُ۔ اَکھ فٲیدٕ چھُ أمِس نفرَس، أمِس یہِ ویکسیٖن میلان چھِ۔ بیٛاکھ یُس فٲیدٕ وۄنۍ کیٛاہ چھُ ہٮ۪وان أسۍ، تِکیٛازِ تۄہہِ ووٚن اَسہِ ییٖتٮ۪ن نفرَن مِلے ویکسیٖن، اَمہِ سۭتۍ کیٛاہ ہیوٚتُن وۄنۍ ڈیٹا میلُن اَسہِ کہِ یہِ چھُ، أسۍ چھِ حظ ٹرانسمِشن تہِ ریڈیوٗس گژھُن۔ بہٕ چھُس کووِشیٖلڈٕچ کَتھ کران۔ تَمیُک مطلب گوٚو نہ چھُ تۄہہِ یوت چھَنہٕ اَمِچ پروٹیکشن، تُہۍ ہیٚکِو نہٕ یہِ کووِڈ بیٚیِس نفرَس تہِ دِتھ کِہیٖنۍ۔ اس لیے تُہۍ اگر پانَس ویکسیٖن چھِو تُہۍ کرناوان، تہٕ سوٗنٛچِو یہِ کہِ تۄہہِ گرَس منٛز باقٕے نفر چھِ، تِمن تہِ چھِ اَمِچ پروٹیکشن میلان، تُہنٛزِ کمیونٹی چھِ اَمِچ پروٹیکشن میلان، تہٕ اَمِچ انکریٖزنگلی چھِ تَمِچ ایویڈنسز میلان۔ یُس یہِ تۄہہِ ووٚنوٕ فٔسٹ ڈوز، سیکنڈ ڈوز، یُس ریسرچ ٲس گٔمٕژ حظ، تَتھ حظ اوس کہِ دوٚیِم ڈوز اوس دیُن لگ بگ 4 ہفتن اندر اندر۔ مگر یُتھ یہِ ویکسیٖن ییٚتہِ لانچ گوٚو، ییٚتہِ اوس سیکنڈ ویو واریاہ زیادٕ چلان، دۄہے ٲسۍ لُکھ گژھان حظ اَتھ منٛز مرضس منٛز مُبتلا تہٕ بیٚیہِ ٲسۍ جاں بحق تہِ سپدان۔ گورمنٹس اوس پتہٕ تَمہِ وِزِ ڈیسِجن نیُن کہِ أسۍ کرو یہِ اکھ، أسۍ نِمو wider benefit of the society نِمو أسۍ کِنہٕ أسۍ نِمو انڈیویجول لیولہِ پٮ۪ٹھ۔ تِمو کوٚر یُس ٹرایل ڈیٹا اوس، تَتھ کوٚرُکھ نَیہِ سرٕ تشخیٖص۔ تَتھ منٛز آو وٕچھنہٕ کہِ گۄڈٕنِکہِ ڈوزٕ پتہٕ تہِ چھِ انف پروٹیکشن میلان کہِ أسۍ ہٮ۪کو پتہٕ بیٛاکھ ڈوز ڈِلے کٔرِتھ۔ اس لیے کیٛاہ کوٚر برٹش سرکارن؟ کوٚر یہِ فٲصلہٕ کہِ یُس یہِ سیکنڈ ویو دباونہٕ خٲطرٕ روزِ زیادٕ بہتر کہِ گۄڈٕنیُکُے ڈوز دِمو أسۍ گۄڈٕنٮ۪تھ زیادٕ کھۄتہٕ زیادٕ لُکن، بنسبت أسۍ دِمو زٕ ڈوز کمنٕے لُکن۔ تِکیٛازِ کہِ ییٚتنَس چھُ یہِ سونٛچُن کہِ سپلاے یۄس چھِ ویکسیٖنٕچ، سۄ چھِ وٕنکیٚن لِمِٹِنٛگ فیکٹر، تِکیٛازِ کہِ واریاہَن مُلکَن منٛز چھِ وٕنکیٚن ویکسِنیشن کیمپین سٹارٹ گٔمژٕ، تہٕ وۄنۍ چھِ سپلاے ہیٚژٕن اِمپروٗو گژھٕنۍ۔ تہٕ یُس یہِ، بہٕ چھُس ڈسمبر جنؤریٕچ کَتھ کران، ڈیسِجن اوس کہِ یُس اَسہِ سپلاے اورٕ چھِ یِوان، أسۍ دِمو سُہ زٕ ڈوز کِنہٕ اکھ ڈوز۔ تہٕ مگر وۄنۍ وٕچھِو تُہۍ، وۄنۍ تِکیٛازِ کہِ وۄنۍ ووٚن تۄہہِ 17 لَچھَن لُکَن آو ویکسیٖن دِنہٕ ییٚتہِ۔ اَتہِ آو وٕچھنہٕ حظ کہِ اَمیُک آو بیٛاکھ فٲیدٕ تہِ، یُس یہِ Covishield vaccine second dose delay کرنہٕ سۭتۍ آو کہِ اَمِچ یُس ایفِکیسی چھِ، یُس اَمِچ پروٹیکشن چھِ، سۄ گٔے اِمپروٗو۔ بہٕ چھُس کووِشیٖلڈٕچ کَتھ کران، بہٕ چھُس نہٕ فایزرٕچ کَتھ کران۔ تہٕ سُہ چھُ آو حظ بیٛاکھ فٲیدٕ اَمیُک وٕچھنہٕ۔ تہٕ مگر that was the decision at that time, and in hindsight it was the right decision. تہٕ بیٛاکھ ووٚنوٕ تۄہہِ میوٗٹیشنز۔ نہ، یُتھُے کانٛہہ تہِ تُہۍ جراثیٖم وٕچھِو، اَتھ چھُ میوٗٹیشن، یہِ چھُ نظامٕے یُتھُے نیچرُک۔ اِنسان چھُ بدلان، جراثیٖم چھِ بدلان، ہر کُنہِ چیٖزَس منٛز چھُ یُتھُے میوٗٹیشنز۔ ییٖتیٛاہ زیادٕ انفیکشن گژھن، تیوٗت گژھن تَتھ منٛز میوٗٹیشنز۔ مگر تۄہہِ ووٚن مےٚ، یُس یِم وٕنکیٚن حظ یِمن شٮ۪ن سَتَن ویکسیٖن ہٕنٛز أسۍ کَتھ چھِ کران، یِم چھِ سارے اَتھ کوٗنٛزِ پٮ۪ٹھ اثر کران، یُس اَتھ جراثیٖمَس نیٚبٕرۍ کِنۍ کوٗنٛز چھِ آسان۔ یِم وٕنیُک تام میوٗٹیشنز آیہِ، تِم آیہِ وٕچھنہٕ کہِ تِم چھَنہٕ یہِ کوٗنٛز تیٖژاہ بدلاوان کہِ یُس اَسہِ وٕنکیٚن ویکسیٖن اویلیبل چھِ، یہِ کَرِ نہٕ تَتھ کَور۔ اِن شارٹ، یِم اَسہِ وٕنکیٚن ویکسیٖن اویلیبل چھِ، یِم میوٗٹیشنز اَسہِ وٕنکیٚن پَتہ چھےٚ، تِم چھِ تَتھ کَور کَران۔ So very good reason to have vaccine. اگر تۄہہِ ویکسیٖن وٕنکیٚن فراہم چھِ، یہِ کرنٲیِو، اَمہِ سۭتۍ چھِ پروٹیکشن۔ یُس عام وٕنکیٚن کووِڈ آس پاس چھُ، چاہے سُہ میوٗٹیشن کووِڈ تہِ چھُ، سُہ چھُ تَتھ کَور کران۔ کینٛہہ واریاہ کم لیولہِ پٮ۪ٹھ آیہِ کینٛہہ میوٗٹیشنز وٕچھنہٕ، یِم چھِ وٕچھان کہِ ویکسیٖنُک اثر ما گژھِ کم، یہِ نہٕ کہِ چھُنہٕ گژھان، کم ما گژھِ، مگر توتہِ چھِ تِم اموات گژھن نہٕ کینٛہہ، میجر ڈِزیٖز گژھِ نہٕ کینٛہہ، مے بی مایلڈ اِلنٮ۪س گژھِ۔ بیٚیہِ ترٛیٚیِم کَتھ، یُس ساروی کھۄتہٕ اِمپاٹنٹ چھِ، یُس یِم ویکسیٖن پلیٹفارمز چھِ، یِم چھِ نون پلیٹفارمز، اسپیشلی کووِشیٖلڈ۔ یِم چھِ حظ، یُس یہِ ٹیکنیٖک چھِ ویکسیٖن بَناونٕچ، یہِ چھِ واریاہ ٹایم پٮ۪ٹھ ایسٹیبلشڈ۔ تہٕ تِم چھِ آلریڈی کٲم کران اَتھ پٮ۪ٹھ کہِ اگر میوٗٹیشن گٔے، تِم ہٮ۪کن واریاہ جلدی ویکسیٖنُک بیٛاکھ ؤرجن کٔرِتھ تیار، یُس تَتھ میوٗٹیٹڈ وایرسس خلاف تہِ ایکٹ کرِ۔ تہٕ اس لیے وَنہٕ بہٕ کہِ اگر تۄہہِ ویکسیٖن فراہم چھےٚ، چھُنہٕ تیُتھ ریٖزن کہِ تُہۍ کٔرِو نہٕ یہِ ویکسیٖن۔ تَتھ منٛز چھِ یِوان حظ، اَتھ منٛز کیٛاہ چھُ، یہِ کۭژاہ ہِسٹری چھِ، پروٹیکشن تہِ آیہِ اَسہِ ڈِسکس کرنہٕ، اَمِچ طاقت کوٗتاہ چھُ، سُہ تہِ کوٚر ایکسپلین، یہِ کٲم کِتھ پٲٹھۍ چھُ کران، سُہ تہِ کوٚر ایکسپلین، کٔمۍ تام ٲس کیٖموتھراپی ہٕنٛز کَتھ کٔرمٕژ۔ تۄہہِ ووٚن مےٚ، یہِ چھُ کوٗنٛزے یاژ بَناوان، یہِ چھُنہٕ پوٗرٕ جراثیٖم کینٛہہ، اس لیے چھُنہٕ ہٮ۪کان یہِ ڈِزیٖز اِنسانَس منٛز کٔرِتھ کینٛہہ۔ اس لیے چھُ یِمن کیٖمو آسہِ، یِمن کینٛہہ اِمیوٗنوسپریشن آسہِ، سٹیرایڈ آسہِ، یہِ چھُ تِہنٛدِ خٲطرٕ تہِ سیف۔ یہِ چھِ سۄ ویکسیٖن، کینٛہہ ویکسیٖن چھِ آسان تِژھ، یِم نہٕ ہٮ۪کو دِتھ، مگر یہِ چھَنہٕ سۄ تِژھ ویکسیٖن کینٛہہ، یہِ چھِ سیف۔ اِنفیکٹ، یہِ چھِ تِہنٛزِ پروٹیکشن خٲطرٕ زیادٕ اہم۔ تہٕ سوری، مےٚ کوٚر نہٕ حظ تُہُنٛد کوسچن، یُس بیٛاکھ اوس، کٔمۍ تام پرٛژھمُت، توصیف، can you ask that again, please? Social distancing and masks. What was the specific question? Is it still needed? Yeah, Kashmiri people aren't taking it very seriously. اچھا، اچھا۔ تہٕ وٕچھِو حظ، بہٕ وَنو تۄہہِ اَکھ چیٖز۔ ویکسیٖن آیہِ مارکیٹَس منٛز، اَمیُک اثر، اَسہِ کٔر ہرڈ اِمیوٗنِٹی ہٕنٛز کَتھ، اَمیُک فٲیدٕ چھُ تیٚلہِ، ییٚلہِ اَکھ پٔرسنٹیج سانہِ کمیونٹی ہُنٛد آسہِ ویکسِنیٹ گوٚمُت۔ عام چھُ یِوان ماننہٕ 70% تام، یہِ چھَنہٕ پَے وٕنہِ اَتھ، یَتھ سلیٖم صٲبَن ووٚن، یہِ چھَنہٕ پَے اَتھ کوٗتاہ پیٚیہِ ضوٚرَتھ۔ تہٕ سۄ لیول واتنَس تام، اَسہِ کٔر آمنان پرٛژھ سوال حظ میوٗٹیشن مُتعلِق۔ یہِ چھُ یوٚتام نہٕ یِم سٲری پیرامیٖٹر برابر یِن، توٚتام چھُ کووِڈ حظ اَسہِ سۭتۍ، ویکسیٖن آسنہٕ باوجوٗد۔ تِکیٛازِ کہِ اَسہِ کٔر میوٗٹیشنٕچ کَتھ۔ کووِڈ چھُ اَسہِ سۭتۍ فی الحال، یہِ چھُنہٕ یَتھ ؤریَس منٛز گژھِ نہٕ یہِ دفع کینٛہہ، اَتھ لَگہِ ٹایم۔ توٚتام چھُ اَسہِ یہِ ساینٹِفِک ایوِڈنس میلان چھُ، تَتھ پٮ۪ٹھ چھُ اثر کَرُن۔ تَتھ منٛز چھُ اَسہِ ووٚن ویکسیٖنٕچ کَتھ، کینٛہہ نٔوۍ ٹرٛیٖٹمٮ۪نٛٹس چھِ کووِڈَس خلاف، تِم تہِ چھِ آمٕتۍ۔ مگر یہِ سوشل ڈِسٹنسِنٛگ تہٕ ماسک چھُ، تُہۍ مٲنِو، یہِ چھُ فاوُنٛڈیشن، یہِ چھُ حظ تۄہہِ DPC اَتھ کووِڈَس خلاف، یہِ چھُ اَمیُک کٕن۔ تہٕ اگر یُتھُے تُہۍ ٹرانسمِشن رِڈیوٗس کٔرِو، تۄہہِ ووٚن مےٚ میوٗٹیشن چھِ تیٚلہِ گژھان زیادٕ، ییٖتیٛاہ کیسز گژھن تیوٗتاہ گژھِ میوٗٹیشن۔ اگر تُہۍ ٹرانسمِشن رِڈیوٗس کٔرِو، تُہۍ کٔرِو رِڈیوٗس میوٗٹیشن، تُہۍ کٔرِو reduce chances of getting ill. So there are multiplied benefits. تہٕ یُس سُہ بیڈ راک اَمِچ چھِ، سۄ چھِ تۄہہِ social distancing, because that's proven. تۄہہِ یُتھُے تُہۍ ماسک لاگان چھِو، تُہۍ چھِو بیٚیِس نفرَس پروٹیکٹ کران، بیٚیہِ بیٛاکھ نفر چھُ ماسک لاگان، سُہ چھُ تۄہہِ پروٹیکٹ کران۔ تی چھُ فٲیدٕ سوشل ڈِسٹنسِنٛگ تہٕ اینڈ ویکسِنیشن۔ مےٚ ووٚن کہِ ویکسیٖن کرنہٕ سۭتۍ حظ چھُ رِڈیوٗس گژھان ٹرانسمِشن، یہِ چھُ اِمرجِنٛگ ڈیٹا۔ اَتھ چھُ وُنہِ بیٚیہِ تشخیٖص گژھُن۔ وُنیُک تام یۄس پالیسی ییٚتہِ چھےٚ کہِ تۄہہِ ویکسیٖن کرنومُت چھُ یا نہ کرنومُت چھُ، تۄہہِ چھُ توتہِ سوشل ڈِسٹنسِنٛگ کرُن۔ تہٕ یہِ چھُ ساوُنٛڈ ساینس، یہِ چھُ برابر، اَتھ پٮ۪ٹھ چھُ اَسہِ پوٗرٕ اثر کرُن، یہِ عمل کرُن۔ اگر تۄہہِ ویکسیٖن کرنومُت چھُ، تۄہہِ چھُنہٕ توتہِ مانُن کہِ تۄہہِ چھُنہٕ سوشل ڈِسٹنسِنٛگ کرٕنۍ، تۄہہِ چھُ توتہِ پروٹیکشن دِنۍ۔ شُکریہ ڈاکٹر شارق، بہٕ کرٕ بالکل تُہنٛدسٕے پوینٹس پٮ۪ٹھ بِلڈ اپ فار توفیق صٲب، اکھ مِنٹ۔ Sure, sure. Basically, vaccine پتہٕ اگر لُکن منٛز یہِ رُجحان روٗد کہِ اَسہِ کوٚر ویکسیٖن تہٕ تِم تُلن ماسک تَمی ساتہٕ، یہِ چھِ ڈِزاسٹر سُچویشن روزِ۔ بہٕ ہٮ۪کو تۄہہِ مِثال ؤنِتھ کہِ ییٚتہِ کیٛاہ، اگر اَسہِ ییٚتہِ اوترٕ پٮ۪ٹھ ریٖسٮ۪نٛٹلی یِمو ویکسیٖن کوٚر، تِہنٛز اینٹی باڈیٖز ییٚلہِ وٕچھ کہِ 2 ہفتن منٛز ٲس نہٕ کٲنٛسہِ اینٹی باڈیٖز بَنیمژٕ، 3 ہفتن پٮ۪ٹھ ٲس ہارڈلی کینٛہہ باسان کہِ کٲنٛسہِ چھِ اینٹی باڈیٖز۔ آ، یِمو 4 ہفتہٕ پتہٕ کینٛہہ ٹیسٹ کٔر، تِمن ٲس سبسٹینشل لیولہِ ہٕنٛز اینٹی باڈیٖز بَنیمژٕ۔ سو ایٹ لیٖسٹ ویکسیٖن کرنہٕ پتہٕ کم از کم 4 ہفتن تام چھِ اَسہِ تِتھے پٲٹھۍ ذہنس منٛز یہِ تھاوُن کہِ زن چھُنہٕ اَسہِ ویکسیٖن کوٚرمُتُے، کہِ اَسہِ چھُ پوٗرٕ احتمال کہِ یہِ واریاہ کیس آیہِ یِتھ کہِ یِمو ویکسیٖن اوس کوٚرمُت، تَمہِ پتہٕ سپدیو تِمن توتہِ کووِڈ، کیازِکہِ تِمن چھِنہٕ تَتھ دوران پوٗرٕ پٲٹھۍ اینٹی باڈیٖز تہِ بَنان حظ کِہیٖنۍ کہِ سُہ لُکن منٛز اگر أسۍ مارچس منٛز کٔشیٖرِ منٛز جنرل پاپولیشن منٛز ویکسیٖن شروٗع گوٚو، سو یِمن چھِ ذہنس منٛز یہِ تھاوُن کَتھ کہِ اِمِجیٹلی ویکسیٖنس سۭتۍ سۭتۍ چھِ ماسک لگاوُن تہِ ضروٗری۔ یِتھ پٲٹھۍ وٕنۍ شارق صٲبن ووٚن کہِ ماسک لگاونٕچ ضروٗرت چھِ اَمہِ موٗجوٗب تہِ کہِ اگر اِنسانن پانس پروٹیکشن مِلے، بیٚکِس تہِ چھِ پروٹیکشن دِوان۔ یِتھ پٲٹھۍ ویکسیٖن لگاونہٕ سۭتۍ پروٹیکشن مِلے أکِس، تَمہِ سۭتۍ ہیٚکہِ بیٚکِس نفرس سۭتۍ پروٹیکشن سۭتۍ۔ سو ماسک لگاوُن چھُ یِتھے پٲٹھۍ ضروٗری، یِتھ پٲٹھۍ ویکسیٖن دِنٕچ ضروٗرت چھِ اَسہِ۔ ماسک چھِنہٕ اَسہِ حظ واپس ترٛاوُن کینٛہہ، مگر انفارچُنیٹلی اگر أسۍ وٕنکیٚس کٔشیٖرِ ہٕنٛز سڑکہِ پٮ۪ٹھ نظر ترٛاوو، یُس ماسک لگٲیِتھ چھِ، یہِ چھُ باسان عجیٖب نفرا ہیوٗ۔ کیازِکہِ 90، 95% نفر چھِ وٕنکیٚس کٔشیٖرِ منٛز یِم نہٕ ماسک لاگٲنی چھِ۔ سو سُہ چھُ اکھ انفارچُنیٹ چیٖز وٕنکیٚس سپدان حظ اَسہِ۔ بِلکُل چھُس بہٕ اتفاق تۄہہِ سۭتۍ کران کہِ یُس کٔشیٖرِ منٛز یہِ ماسک یا سوشل ڈِسٹنسِنٛگ یِم نارمٕز چھِ ختم گٔمٕتۍ، یہِ چھُ ایز if کہِ کووِڈ مۄکلیو، مگر أسۍ چھِنہٕ سمجھان یہِ کِہیٖنۍ کہِ أمۍ چھُ وٕنہِ تہِ اَسہِ نال وولمُت۔ اللہ تعالیٰ دِیِن نجات، اگر یہِ بیٚیہِ دُبارٕ سُہ سیکنڈ ویو آسہِ، سُہ گژھِ واریاہ پرابلم۔ تہٕ اَسہِ پَزِ ماسک یا سوشل ڈِسٹنسِنٛگ تھاوٕنۍ، یوٚتامَتھ نہٕ اَمیُک موٗل تامَتھ گَلَن، یُس کووِڈ-19 چھُ۔ ڈاکٹر فاروق، اگر بہٕ تۄہہِ کُن یِمہٕ، یِتھ کٔنۍ ڈاکٹر شارق ٲسۍ دَپان کہِ یُس یہِ ویریشنز چھِ یِوان یا نٔے ویریَنٹس چھِ کریٹ گژھان، اِمرجِنٛگ یِم رِسٔرچز یا ایٖوٕن یِم نِوٕز رِپوٹس آیہِ مُختٔلِف مُلکو پٮ۪ٹھ، گۄڈٕنیتھ وَنو أسۍ کہِ ییٚلہِ أسۍ وٕچھان ٲسۍ، ییٚلہِ زٕے ویکسیٖنز آیہِ UK یَس منٛز اپروٗو کرنہٕ، ییٚمہِ ساتہٕ فایزر اوس تہٕ بیٚیہِ ٲس ایسٹرازینیکا آکسفٲرڈ ویکسیٖن، تہٕ تَتھ منٛز درٛایہِ رِپوٹ اکھ کہِ یُس ہسا کلِنِکل ٹرایلزن ہُنٛد ڈیٹا چھُ، that's way different than یُس رِیل لایف ایکسپیٖریَنس ڈیٹا چھُ۔ فار ایگزامپل، اگر یِم ٲسۍ ہاوان 60% یا 90% ایفِکیسی، رِیل لایفہِ منٛز ییٚلہِ یِمو یہِ اِناکُلیشن شروٗع کٔر، تَمہِ ساتہٕ ٲس سُہ تَمہِ نِش واریاہ کم۔ یہِ کیازِ چھُ یہِ ڈِسٹِنٛکشن یِوان ٹرایلز تہٕ رِیل لایفہِ منٛز ییٚلہِ یہِ گژھان چھِ؟ پتہٕ یُس وٕنکیٚنس اَسہِ نِش یِم ویکسیٖنز چھِ، ویریشنز یا میوٗٹیشنز چھِ یِوان ویکسیٖن وایرسس منٛز، مگر کینٛہہ ویریشنز آیہِ یِژھٕ کہِ for example south Africa virus آو، یہِ ویریشن آیہِ، یِتھَے کٔنۍ برٛزیٖلین ویریشن آیہِ تہٕ UK variant تہِ یُس ڈِفرنٹ سٹرین اوس، تِمن خلاف تہِ چھا یہِ تیٖژٕے اِفیکٹِو یِم أسۍ ویکسیٖنز آز کتھ چھِ کران؟ کیونکہ کینٛہن یِمن ہُنٛد چھِ ونان، فار ایگزامپل برٛزیٖلین یا ساوُتھ افریقن، تتھ منٛز ما آسہِ rather than the receptor protein structure, as in کہِ یُس یہِ وایرسٕچ بیسِک شکل ٲس، سُہ چھِ سٲرٕے چینج گٔمٕژ یا سِگنِفِکنٹلی چینج گٔمٕژ۔ کۭژاہ اِفیکٹِونیس چھِ یا ایفِکیسی تَمِچ روزان؟ شُکریہ، توصیف۔ بہٕ وَنہٕ یِتھ پٲٹھۍ کہِ یُس زَن شارق صٲبَن گۄڈٕ تہِ ایٚکٕسپٕلین کوٚر کہِ ییٚمہِ ساتہٕ وایرَسَس پٮ۪ٹھ پرٛیشَر چھُ پٮ۪وان، یعنی ییٚمہِ ساتہٕ واریاہ لُکھ چھِ کران سوشل ڈِسٹینسِنگ، تَمہِ سۭتۍ وایرس ٹرانسمِشن چھُ گژھان کم فرام پٔرسن ٹُو پٔرسن، یا ییٚمہِ ساتہٕ ویکسیٖن چھِ کران کمیونٹی منٛز، تہٕ تَمہِ سۭتۍ تہِ چھِ پروٹیکشن میلان، یا باقٕے یِم اِنسانَس پَنٕنۍ ڈِفٮ۪نس چھِ آسان، تَمہِ سۭتۍ چھُ اوبویسلی یَتھ وایرسَس پٮ۪ٹھ پریشر پٮ۪وان، تہٕ وایرس چھُ پَتہٕ کران ڈاج، وایرس چھُ کران کوٗشِش کہِ یہِ کرِ ہے اَتھ سٲنِس اَتھ ڈِفٮ۪نسَس ؤلۍ بیٚکہِ طرفہٕ یِیہِ اَتھ یہِ کہِ پننہِ سٔروایول خٲطرٕ۔ تَتھ چھِ أسۍ وَنان میوٗٹیشنز۔ میوٗٹیشن کیٛاہ چھُ آسان؟ أمِس یُس جینیٹِک کوڈ چھُ آسان، یہِ چھُ کران یہِ چینج پَنُن جینیٹِک کوڈ سو that یہِ کرِ ہے سٔروایو۔ یہِ چھُ اکھ نیچرل فِنامِنا اکھ۔ تہٕ یوٗتاہ تہِ زیادٕ پریشر پٮ۪وان چھُ وایرسَس پٮ۪ٹھ، تیوٗتاہ چھُ یہِ زیادٕ زیادٕ میوٗٹیشن کران پننہِ سٔروایول خٲطرٕ۔ کُنہِ ساتہٕ چھُ یہِ تہِ گژھان کہِ یہِ چھُ پننی میوٗٹیشن سۭتۍ ایکچُلی ڈیڈ گژھان، یُس زَن تہٕ أسۍ اکھ ایکسپلنیشن چھِ دِوان لُکھ کہِ تَوَے ما آسہِ سب کانٹِنٮ۪نٹَس منٛز یا اِنڈیاہَس منٛز یہِ وایرس کم گوٚمُت اَمے موٗجوٗب کہِ یہِ چھُ شاید پانے گوٚمُت ختم۔ مگر کینٛہہ میوٗٹیشن چھِ اوبویسلی تِم چھِ کران، تِم چھِ بنان ریزِسٹنٹ۔ یُس زَن وۄنۍ تۄہہِ ووٚنوٕ میوٗٹیشن یِم وٕنکیٚنَس، یُس زَن اِمپاٹنٹ میوٗٹیشن UK یَس منٛز وٕچھنہٕ آیہِ، تہٕ یَتھ زَن وَنان چھِ کینٹ ویرینٹ، یُس زَن سپٹمبر پٮ۪ٹھ یَتھ مُلکَس منٛز آو وٕچھنہٕ۔ مگر خوشی ہُنٛد مُقام چھُ کہِ یُس ویکسیٖن وٕنکیٚس ایویلیبل چھُ، یِم تہِ ویکسیٖن ایویلیبل چھِ، تِم چھِ ہایلی اِفیکٹِو اَتھ ویرینٹَس خلاف۔ UK یَس منٛز چھُ وٕنکیٚس ڈامِننٹ سٹرین کینٹ ویرینٹٕے، مگر ویکسیٖنز چھِ واریاہ تِتھَے پٲٹھۍ اِفیکٹِو اَتھ خلاف، یوٗتاہ تِم باقین ویرینٹ خلاف چھِ۔ یِم تِم باقٕے زٕ ویرینٹ چھِ، تَتھ منٛز چھُ اکھ برٛزیٖلین ویرینٹ تہٕ بیٚیہِ چھُ south African variant. South African variant چھِ واریاہ کم کیسز آمٕتۍ وٕچھنہٕ، about near just less than 200 cases چھِ وٕنکیٚنَس یونایٹِڈ کنگڈمس آمٕژ وٕچھنہٕ تِم، تہٕ بیٚیہِ چھِ باقین مُلکن منٛز تہِ تھوڑا سا تَمِکۍ ویرینٹ آمٕتۍ وٕچھنہٕ۔ تہٕ اِوٕن تَتھ خلاف تہِ چھِ یِم وٕنکیٚنَس ویکسیٖن ایویلیبل چھِ، تِم چھِ واریاہَس حدس تام اِفیکٹِو۔ یہِ چھُنہٕ کہِ تِم چھِنہٕ اِنفیکٹِو، they are, تَتھ خلاف تہِ چھِ تِم واریاہَس حدس تام اِفیکٹِو، سو مچ سو کہِ ایٹ لیٖسٹ ڈیتھ ریٹ چھِ ہٮ۪کان تِم کم کٔرِتھ۔ صرف چھُ وٕنکیٚنَس سُہ برٛزیٖلین ویرینٹ یُس چھُ، تَتھ خلاف چھُنہٕ وٕنہِ ایٚگزیکٹ ڈیٹا کِہیٖنۍ کہِ تَتھ خلاف چھا یِم ویکسیٖن ہٮ۪کان کٔرِتھ اِفیکٹِو۔ مگر یُس زَن اکھ ریشورِنٛگ کَتھ اکھ چھِ، یُس زَن ضروٗری سَمجھِنۍ چھِ اَسہِ، سُہ چھُ یہِ کہِ اَسہِ آو نہٕ موقعہٕ شاید اَتھ پٮ۪ٹھ کَتھ کَرنَس کہِ میسنجر RNA یُس چھُ نا، یُس فایزر ویکسیٖن چھُ یا موڈرنا ویکسیٖن چھُ، یِم چھِ، اَتھ چھِ وَنان میسنجر RNA vaccine. یہِ چھُ اکھ نٔو ٹیکنالوجی اکھ، یُس زَن، ییٚمہِ سۭتۍ گۄڈٕنِچ لَٹہِ یہِ ویکسیٖن آو لانچ کرنہٕ۔ یہِ چھُ بَڑٕ جلدی منٛز ہٮ۪کان یہِ ویکسیٖن أسۍ بَنٲیِتھ، تِکیٛازِ اَتھ چھُنہٕ آسان وایرَسٕچ ضوٚرَتھ کینٛہہ، اَسہِ چھُ آسان صرف اَمہِ وایرَسُک کوڈ ضوٚرَتھ۔ اَتھ چھِ لَگان ہفتہٕ یا زٕ ہفتہٕ بَناونَس منٛز۔ اس لیے اگر اَسہِ کانٛہہ تہِ ویرینٹ یِیہِ، ساینٹِفِک کمیونِٹی چھِ، تمام لیبٕز چھِ وٕنکیٚس ریڈی کہِ تِمو چھُ آلریڈی اَمہِ خٲطرٕ ویکسیٖن بَنوومُت۔ سو اگر اَسہِ باسہِ کہِ اَسہِ ہسا پیٚیہِ، کانٛہہ ویرینٹ ما گژھِ بیٚیہِ سپریڈ، تیٚلہِ ما پیٚیہِ اَسہِ بیٛاکھ بوٗسٹر ڈوز کُنہِ ساتہٕ دیُن اَمہِ نِو ویرینٹ خٲطرٕ، یُس زَن مطلب أکِس شارٹ نوٹِسَس پٮ۪ٹھ تیار گژھِ، بلکہِ چھُ وٕنکیٚس تیار گژھان۔ اس لیے چھُنہٕ اَسہِ گھبراونٕچ ضروٗرت کِہیٖنۍ کہِ ویرینٹ یا میوٗٹیشنز یِم چھِ گژھان کہِ تَمہِ سۭتۍ ما گژھِ اَسہِ پرابلم۔ سُہ گژھِ ٹیکل پانے۔ اَسہِ یُس تہِ وٕنکیٚس ویکسیٖن چھُ ایویلیبل، اَسہِ پَزِ بالکل گژھُن اَتھ سۭتۍ اینڈ وٕچھ، اَسہِ پَزِ سارنٕے یہِ ویکسیٖن کَرُن یُس تہِ وٕنکیٚس ایویلیبل آسہِ۔ شُکریہ، فاروق صٲب۔ اکھ کٲشِر کہاوت وَنہٕ ہا بہٕ، یہِ تۄہہِ ووٚنوُ میوٗٹیشن یُس چھُ آسان، یہِ چھِ وَنان، خبر تۄہہِ چھُوا یہِ پَے، توتہِ گِلوَتھ۔ کہِ مطلب، تۄہہِ کوٚروٕ مےٚ کہِ توتہِ گِلوَتھ، means I will still turn you around. سو یی چھِ وَنان میوٗٹیشن۔ سُہ گِلوان خٲطرٕ، سُہ گِلوان کرنہٕ خٲطرٕ چھُ اَسہِ ضروٗری کَرُن یہِ باقٕے یِم اقدامات چھِ، چاہے تِم ماسک لاگٕنۍ چھِ، چاہے تِم ہینڈ واشنگ چھِ، سُہ چھُ کنٹِنیو تھاوُن ویکسیٖن سۭتۍ تہِ۔ ڈاکٹر سلیٖم صٲب، بہٕ پرٛژھٕ ہا تۄہہِ کوسچن، یہِ چھُ آمُت فرام، یِم اَسہِ چھِنہ پوسٹ یِوان، یِم اَسہِ کوسچنز چھِ آمٕتۍ، تِمن ہٕنٛدِ طرفہٕ چھِ آمٕتۍ زٕ question, which is related to Kashmir. سو بہٕ کرٕ یہِ کوسچن تۄہہِ۔ گۄڈٕنیُک کوسچن چھِ شیخ مُجیب حسین، اَسہِ چھا کانٛہہ data on antibody response to Covishield؟ اَسہِ چھا کینٛہہ ڈیٹا کوٚرمُت یہِ؟ اکھ گوٚو سُہ۔ بیٛاکھ یُس واریاہ اَسہِ ڈِس اپوینٹِڈ باسان چھُ، یُس یہِ سوال کرنُے، یہِ چھُ باسان مےٚ بَڑٕ یہِ عجیٖب۔ یہِ چھُ وَنان کہِ I have come across، مےٚ ہسا چھِ وٕچھمٕتۍ واریاہ سیٖنیَر ڈاکٹرز یِم زَن رِلَکٹنٹ ٹُو the vaccine, تِم چھِنہٕ مانان یہِ ویکسیٖن نیُن کِہیٖنۍ۔ It's from a Abu Muhammad Zaid یہِ کوسچن پرٛژھان that کہِ یہِ چھِ، یہِ چھُنہٕ کوٚرمُت ٹرٛایل۔ اَسہِ کوٚر اَتھ پٮ۪ٹھ واریاہ یہِ کہِ یہِ چھُ ٹرٛایل چھِ آمٕتۍ کرنہٕ، مگر ایز اے ڈاکٹر تُہۍ چھِو فرنٛٹ لاین اَتہِ پٮ۪ٹھ، تُہۍ ؤنۍ تو لوٗکَن کہِ یہِ چھا پوٚز، because یہِ وَنہِ نہٕ غلط کِہیٖنۍ، مگر تۄہہِ نِش کیٛاہ ڈیٹا چھِ کہِ ڈاکٹرز یِم فرنٛٹ لاین ؤرکٲرٕس چھِ، یِم زَن ہیٚلتھ ؤرکٲرٕس چھِ، اگر نہٕ تِمَے نِن یہِ ویکسیٖن، أسۍ کِتھ کٔنۍ کَرو کنوے یہِ میسیج پنٛنِس پبلِکَس تیٚلہِ؟ اَکھ یہِ، تہٕ بیٚیہِ ؤنۍ تو یُس مےٚ گۄڈٕنیُک کوسچن پرٛژھمو اینٹی باڈی مُتعلِق، ڈاکٹر سلیٖم صٲب۔ فی الحال اینٹی باڈی مُتعلِق چھُنہٕ کانٛہہ وٕنکیٚس کانٛہہ ڈیٹا جمع آمُت کرنہٕ، کیٛازِکہِ یُس گۄڈٕنیُک ڈوز لوٚگ، سُہ لوٚگ لگ بگ 4، 4.5 ہفتہٕ برونٛٹھ، تہٕ وٕنکیٚس آیہِ نہٕ یِتھ پٲٹھۍ کانٛہہ سٹڈی کرنہٕ کہِ أسۍ وٕچھو کہِ ویکسیٖن پتہٕ کۭژاہ اینٹی باڈیٖز بنہِ۔ مے بی ییٚلہِ سیکنڈ ڈوز لگہِ، تَمہِ پتہٕ ما سپدِ کانٛہہ تِژھ سٹڈی کہِ اِنسان وٕچھِ کہِ دۄشوے ڈوز لٔگِتھ کیٛاہ سپدِ۔ یُس دوٚیِم سوال چھُ، حقیٖقتاً مانہٕ بہٕ کہِ واریاہ چھِ وٕنہِ تہِ اَسہِ ہیٚلتھ کِیر پروفیشنلز، ڈاکٹرز، یِمو نہٕ ویکسیٖن نیوٗ، تہٕ تِم چھِ وٕنہِ تہِ رِلٮ۪کٹنٹ، یِتھ پٲٹھۍ تِم H1N1 خٲطرٕ رِلٮ۪کٹنٹ ٲسۍ ویکسیٖن نِنَس، فلو شاٹ نِنَس، وٕنہِ تہِ چھِ تِم رِلٮ۪کٹنٹ، کیٛازِکہِ انفارچُنیٹلی وَنہٕ بہٕ یہِ کہِ ڈاکٹر سمجھاوُن چھُ واریاہ مُشکِل۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، ڈاکٹر چھِ واریاہ آسان، پیشنٹ آسُن تٔمۍ سُنٛد چھُ واریاہ خطرناک آسُن صوٗرت حال، تٔمِس چھِ زیادَے بیڈ پرٛوگنوسِس کُن سونٛچان۔ یِتھَے پٲٹھۍ چھِ ڈاکٹر ایڈوٲرس یِم اِوٮ۪نٛٹس چھِ تِم گۄڈٕنٮ۪تھ ذہنَس منٛز اَنان کہِ انفارچُنیٹلی چھِ کینٛہہ وٕنکیٚس سٲنۍ ڈاکٹرز یِم نہٕ وٕنہِ تہِ تیار گٔے ویکسیٖن نِنہٕ خٲطرٕ۔ مگر اگر أسۍ نظر ترٛاوو پٔتمٮ۪ن 2-3 ہفتن پٮ۪ٹھ، یَنہٕ یہِ ویکسیٖن شروٗع گوٚو، واریاہ ڈاکٹر یِم سٹارٹس رِلٮ۪کٹنٹ ٲسۍ ویکسیٖن نِنہٕ خٲطرٕ، تِمو نیوٗ ویکسیٖن۔ سو اکھ ٹرینڈ ہیٚژٕن، پازِٹِو ٹرینڈ ہیٚژٕن ڈیولپ گژھٕنۍ کہِ وٕنہِ تہِ چھِ ڈاکٹرز اَسہِ یِوان کہِ یہِ کر ویکسیٖن یُس اَسہِ اوس، اَتھ آیہِ منٛزٕ آرڈر کہِ 3 دۄہن تام یہِ گژھِ یا ہفتس روزِ، مگر یہِ چھُ پرٛاسٮ۪س چالوٗ۔ تِہُنٛد فون چھُ وٕنہِ تہِ اَسہِ یِوان کہِ ویکسیٖن چھِ حظ وٕنہِ چلان کہِ أسۍ حظ کرو ویکسیٖن۔ سو اُمید تھاوو کہِ یِم اَسہِ سٲنۍ ڈاکٹر صٲب یِم تھوڑا اِنِشلی رِلٮ۪کٹنٹ ٲسۍ with regard to safety profile یا ڈیٹا اوس لِمِٹِڈ ایویلیبل، مگر ییٚلہِ تِمو وٕچھ پَنٕنۍ کلیٖگس یِمن نہٕ کٕہٕنۍ AEFI سپدیو، یِم ٹھیٖک روٗدۍ، اُمید چھِ کہِ یِم ڈاکٹر وٕنہِ پتھ روٗدۍ یا سٲنۍ ہیٚلتھ کِیر پرووایڈر پتھ روٗدۍ ویکسیٖن کرنس، تِم کرن جلد ویکسیٖن۔ بِلکُل، اِنشاء اللہ اُمید چھِ۔ مگر یہِ أسۍ وٕچھان چھِ کہِ اَسہِ چھُ شک واریاہ، ٹرسٹ ڈیفِسِٹ یُس واریاہ اَسہِ کامٮ۪نٹَن منٛز تہِ آو، بیٚیہِ چھِ اِن جنرل سُہ اَکہِ لیولہِ ہُنٛد ہایپوکونڈریا آسان کہِ خبر کیٛاہ گژھِ، شک روزان پنٛنِس ذہنَس منٛز۔ اگر بہٕ أتھی، یُس تۄہہِ ووٚنوُ کامٮ۪نٹ، أتھۍ پٮ۪ٹھ کَرٕ بِلڈ، ڈاکٹر عفیفہ، اگر أسۍ وٕچھو یِہوٚے، یِم فرنٛٹ لاین ؤرکٲرٕس چھِ یا پرٛایمری ہیٚلتھ ؤرکٲرٕس چھِ، یِم اَتھ سۭتۍ جُڑِتھ چھِ آسان، سُہ نٔرس آسہِ یا تِم ڈاکٹر آسنا یا یِم ہیٚلتھ ایٚکٹِوِسٹ آسنا، یِم تہِ چھِ، تِہُنٛد کوٗتاہ رول چھُ بَنان لُکھ اِن جنرل تیار کَرٕنۍ کہِ یہِ اِنفارمیشن گژھِ ڈِفیوٗز کہِ ویکسِنیشنَس خٲطرٕ گژھن لُکھ تیار تہٕ بیٚیہِ زیادٕ کھۄتہٕ زیادٕ لُکھ گژھن ریڈی ویکسِنیشن کرناونہٕ خٲطرٕ؟ شُکریہ توصیف۔ یہِ چھُ واریاہ ضروٗری وٕنکیٚنَس، سانہِ ہیٚلتھ کِیر پروفیشنلز ییٚتہِ تہِ چھِ یِم، یَتھ تہِ سیٹِنٛگ منٛز چھِ، primary care setting, secondary care setting, coming across patients and more importantly general population to raise awareness. یہِ چھِ ریسپانسِبِلٹی بَنان وٕنکیٚنَس ڈاکٹرن، کیٛازِکہِ you and I, we can look at data, common man, تِمن گژھِ سُہ مُشکِل۔ If we can give them this message in common language, simple language, this is safe. You and I can look at the research and the data, which we have, of course, otherwise we wouldn't have taken it. And this data is freely available. Kashmir, internet is available. All the data is available to people there. It is my plea really to all the doctors there, to healthcare professionals, please open your eyes, look at all the research available, look at Covishield, look at, Dr. Salim صٲبن ووٚن the Serum Institute of India. Pre-COVID, I mean, I had never given this any thought, مگر وۄنۍ چھَس بہٕ وٕچھان, before COVID times, India was producing 60% of the global vaccination. So India has a history in producing and distributing. They have a large network in producing vaccines, which all of us have had through our lives as children and are still being given. It is a safe vaccine. Covishield is safe. Look at data. It is your responsibility, my healthcare professionals. I hope some of you are listening. It is your duty. Look at the data, open your eyes and share this message with the public. کیٛازِکہِ تِمن کُس سمجھاوِ؟ اگر تُہی روٗزِو پتھ پتھ تہٕ کھوٗژِتھ، تِمن کُس وَنہِ؟ تِمن منٛز کُس کَرِ بِلڈ کانفِڈنس؟ اگر وٕنکیٚنَس یہِ کَرو نہٕ أسۍ یہِ chance grab, there is danger کہِ second wave will come, it will be worse than the first wave, and our healthcare system in Kashmir will get overwhelmed. تہٕ سانٮ۪ن لُکن منٛز، تِمن چھُ آلریڈی واریاہ مُشکِلات، تِمن یِن اَمہِ سۭتۍ زیادٕ مُشکِلات اگر ویکسیٖنُک وٕنکیٚس کَرو نہٕ استعمال۔ سٲرسٕے جہانَس منٛز چھُ وٕنکیٚنَس لُکھ چھِ گژھان ڈیسپریٹ کہِ اَسہِ کر دِن ویکسیٖن۔ لُکھ چھِ کیوٗئنگ اپ، لُکھ چھِ کران کوٗشِش جلد سے جلد گژھِ اَسہِ ایکسیس ویکسیٖنَس۔ So it is really unfortunate to see in Kashmir people چھِ کران avoid even when offered to doctors. تِم چھِ دَپان اَسہِ گژھِ نہٕ کینٛہہ۔ So it is really painful and really unfortunate. This is a situation. I am glad to hear Salim صٲب چھِ دَپان in the last few weeks people who were previously refusing چھِ وۄنۍ دَپان کہِ أسۍ کَرو، أسۍ چھِ یِوان forward and they are taking the vaccine, which is really great news. And this is a chance to build on this and, you know, get more and more healthcare workers vaccinated and then them spreading the message to the general public. So بیٚیہِ local یِم تَتہِ یِم communication networks چھِ تِمن منٛز تہِ، you know, making information available in common language and easy language. And for the healthcare professionals, it's their responsibility really to get on with this. شُکریہ عفیفہ کہِ اَسہِ چھُ بِلڈ اپ کَرُن ییٚمہِ پٮ۪ٹھ کہِ اَسہِ چھُ میسیج کنوے کَرٕنۍ، چاہے سُہ میٖڈیا تھرٛوٗ چھُ، چاہے پننہِ زبان تھرٛوٗ چھُ۔ تہٕ اکھ as a health care professional چھِ اَسہِ پٮ۪ٹھ ذِمہٕ دٲری سپدان کہِ أسۍ کَرو کنوے یہِ کامن پیٖپلَن تاکہِ تِم نِن یہِ vaccine. Shariq, this will be our last question before we take the message from all of you. زٕ سوال چھِ کہِ یِم سٲری اَسہِ کٔر کووِشیٖلڈ چھِ ایویلیبل کٔشیٖرِ منٛز، یہِ ؤنۍ تو تُہۍ مےٚ، فایزر کیٛازِ چھُنہٕ کٔشیٖرِ منٛز ایویلیبل؟ بیٚیہِ یُس اکھ کامن سوال یُس کٔشیٖرِ منٛز چھُ وٕنکیٚنَس، یہِ چھا، I نو کہِ أسۍ چھِنہٕ ہٮ۪کان دِتھ، کیٛاہ چھِ وَنان، أسۍ فتوا دِمو نہٕ کینٛہہ، مگر یِم اَسہِ کٔرمٕتۍ چھِ ییٚتہِ رِسٔرچِز، یہِ چھا حلال حرام؟ This question یہِ چھا اکثر پرٛژھان لُکھ کہِ یہِ چھا حلال یہِ ویکسِنیشن نِنۍ؟ تہٕ اگر تھوڑا سا تۄہہِ کینٛہہ پتہ چھو یَتھ مُتعلِق، تُہۍ ہیٚکِو ؤنِتھ یہِ۔ تہٕ بیٚیہِ about Pfizer vaccine not available in Kashmir. Shariq. شُکریہ، شُکریہ آمنا۔ یس، بہٕ کَرٕ حظ یِمن سوالن دِمہٕ جواب۔ بہٕ وَنہٕ اَتہِ نَس اکھ کَتھ، یۄس تۄہہِ ٲسۍ وٕنی کَتھ ٲسۍ وَنان، میڈِکل پروفیشنلزو نی نہٕ ویکسیٖن کٔشیٖرِ منٛز۔ تَمیُک کانٹراسٹ وَنو بہٕ، میانہِ ؤرک پلیس منٛز 100% لُکو نی، یا یوٗ کے یَس منٛز تہِ چھُ۔ بہٕ وَنو کیٛاہ دٔلیٖل چھِ گژھان۔ بیسِکلی چھِ اَسہِ آسان، یہِ چھِ انفارمیشن بلیک ہول۔ یہِ کانٛہہ تہِ ییٚلہِ نوٚو چیٖز چھُ یِوان، اِنسانَس چھُ نیچرل اکھ اِنسٹنکٹ آسان رِسک ایوٲرس۔ کانٛہہ چھُ زیادٕ رِسک ایوٲرس آسان، کانٛہہ چھُ کم آسان۔ بہٕ نِمو، أسۍ چھِ دۄہَس منٛز کۭتیاہ ایکشنز چھِ أسۍ نِوان، أسۍ چھِ گاڑِ منٛز کھسان، أسۍ چھِ روڈ کرٛاس کران، أسۍ چھِ جہازَس منٛز کھسان، یِمن سارنٕے چھِ رِسک ایسوسیٹڈ، چاہے أسۍ ایٚکسیپٹ کرو یا نہ، یِمن سارنٕے منٛز چھِ رِسک۔ مگر سون لٔرنڈ ریسپانس چھُ، یہِ رِسک چھِ تیٖژ سمال، لۄکٕٹ، کم، یہِ چھُ بیوقوٗفی نہ کرُن استعمال۔ بہٕ کیازِ گژھٕ سمندری جہازس منٛز رٮ۪تس حج کرنہِ، ییٚلہِ بہٕ کٔژَن تام گٲنٛٹن منٛز واتہٕ؟ یہِ چھُ کامن سینس، نتہٕ چھُ جہاز چھُ پٮ۪وان کُنہِ ساتہٕ۔ سو یہِ چھُ سون لٔرنڈ ریسپانس۔ اتہِ نَس کیٛاہ چھِ، أسۍ چھِ نِوان حظ پتہٕ پرابِبلٹی کیٛاہ چھِ کانٛہہ چیٖز گژھنٕچ۔ یِتھَے پٲٹھۍ اگر تُہۍ ویکسیٖن نِیِو، ویکسِنیشن ہٕنٛز ہِسٹری نِیِو، یا سمال پاکس چھُ وۄنۍ اِریڈِکیٹ گوٚمُت، تۄہہِ سٲنۍ کینٛہہ بُزرگ ٲسِو تُہۍ وٕچھمٕتۍ، تِمن آسن شُتٕلۍ نِشان۔ تُہۍ اگر تِمن پرٛژھِو کۭتیاہ نفر موٗدۍ دُنیاہَس منٛز شُتلہِ سۭتۍ، وۄنۍ چھُ شُتُل چھُیی نہٕ دُنیاہَس منٛز۔ یہِ چھُ ویکسِنیشن چھِ ایسٹیبلشڈ پروسیس۔ یہِ اگر تۄہہِ وۄنۍ ایویڈنس نِیِو، اگر تۄہہِ کانٛہہ چھُو پرٛژھان، بہٕ چھُس عام لُکن یژھان أمِس حظ وَنُن، اگر تۄہہِ کانٛہہ نفر چھُ وَنان نہ سا ویکسیٖن چھِنہٕ کران، تٔمِس پرٛژھِو تُہۍ کیٛازِ؟ تُہۍ پرٛژھِو کیٛازِ؟ یُس تۄہہِ سُہ سوال اورٕ تُہۍ وَنان چھِو، تُہۍ دِیِو تٔمِس آرگیوٗمٮ۪نٛٹ یورٕ، تِکیٛازِ کہِ یِتھ پٲٹھۍ ڈاکٹر عفیفان ووٚن، یہِ چھُ پبلک ڈیٹا، یُس تۄہہِ أسۍ انفارمیشن وٕنکیٚن چھُ، یہِ چھُنہٕ کُنہِ جایہِ قُلفس تل کینٛہہ۔ یہِ چھُ، تُہۍ اگر گٔژھِو آن لاین، تُہۍ ہیٚکِو یہِ فایزرچہِ ویب سایٹ پٮ۪ٹھ گٔژھِتھ، تُہۍ ہیٚکِو سیرم انسٹیٹیوٹ ویب سایٹ گٔژھِتھ، تُہۍ ہیٚکِو تَتہِ پانہٕ حٲصِل کٔرِتھ۔ یہِ چھَنہٕ کانٛہہ ژوٗرِ کَتھ چھَنہٕ کینٛہہ۔ تہٕ بہٕ وَنہٕ تۄہہِ صرف یی کہِ یہِ چھُ سیف ویکسیٖن۔ مےٚ چھِ کَرنٲومٕژ ویکسیٖن، یِم میانہِ فیملی منٛز ایلیجبل نفر ٲسۍ، تِمو کٔرنٲو ویکسیٖن۔ پَتہٕ ووت أسۍ فایزر ویکسیٖن کیٛازِ چھِنہٕ کٔشیٖرِ حظ ایویلیبل؟ یُس فایزر ویکسیٖن چھےٚ، یہِ چھِ حظ فاروق صٲبَن ووٚن، یہِ چھِ نَوِ طریٖقہٕ آمٕژ بَناونہٕ۔ یہِ تہٕ ماڈرنا ویکسیٖن چھِ نَوِ طریٖقہٕ آمٕژ بَناونہٕ۔ یہِ اَتھ چھِ حظ سٹوریج پٮ۪وان کَرٕنۍ -70۔ گوٚو، تُہۍ مٲنِو، یُس أسۍ وَنان چھِ کٲشِر پٲٹھۍ، أسۍ ٲسۍ وَنان درٛاسَس منٛز چھِ تۭر آسان، -50 ٲسۍ أسۍ کَتھ کَران تَتہِ۔ یہِ چھُ تَمہِ کھۄتہٕ تہِ کَم۔ یہِ چھِ مینٹین کَرٕنۍ تَتھ پٮ۪ٹھ۔ پَتہٕ چھِ حظ اَتھ واریاہ سٹرکٹ پرٛکاشنز۔ ییٚلہِ پَتہٕ یہِ تھۄلہِ یا اَتھ وۄنۍ تُہۍ ؤنۍ تو یَکھ منٛز کٔڑ، یہِ کۭتِس کالَس منٛز چھِ خرچاوٕنۍ؟ پَتہٕ ییٚلہِ یہِ اَمہِ سِرِنج منٛز کٔڑ، یہِ کۭتِس کالَس منٛز؟ اَتھ چھِ تیٖتۍ سٹیپس کہِ یہِ چھُنہٕ کہِ یہِ بَنہِ مُضِر، مگر یہِ روزِ نہٕ، مے بی چانس چھُ یہِ روزِ نہٕ کارگر۔ یۄس اَتھ کولڈ چین چھِ، تَمِکۍ رِکوایرمنٹس چھِ واریاہ واریاہ سٹرکٹ۔ اس لیے چھِ حظ یِمن ممالکن منٛز سۄ پاسِبِلٹی چھَنہٕ تور، مےٚ چھُنہٕ باسان فایزر واتہِ تور۔ تَمیُک مطلب، تۄہہِ چھو پَے، یہِ ایسٹرازینیکا ویکسیٖنٕچ کَتھ چھِ أسۍ کَران۔ واریاہ برونٛٹھ ییٚلہِ تِمو شروٗع کٔر یہِ ویکسِنیشن بَناوٕنۍ، تِمو سوٗنٛچ تَمہِ وِزِ کہِ أسۍ کیٛاہ ہٮ۪کو اَتھ ویکسیٖن منٛز تیُتھ تھٲوِتھ کہِ یُس مُختٔلِف روزِ باقی ویکسِنیشن نِش۔ فایزر والیو نیوٗ، یہِ حظ یہِ ایسٹرازینیکا والیو نیوٗ تَمی وِزِ یہِ پلیٹ فارم کہِ اَتھ ہسا چھِ سٹوریج واریاہ، یہِ چھِ روٗم ٹیمپریچرس پٮ۪ٹھ ہٮ۪کان گٔژھِتھ۔ یُتھُے کَڑو یہِ اَمہِ تَلہٕ، اَتھ چھِ واریاہ عام یُس ویکسِنیشن کولڈ چین چھِ، سُہ ہیٚکہِ اَتھ آرام سان حظ کیٹر کٔرِتھ۔ بیٚیہِ چھِ تِم کران یہِ نان پرافٹ بنوو یہِ تِمو۔ تۄہہِ اَسہِ کٔر پرافٹٕچ کَتھ، سُہ اگر تۄہہِ کانٛہہ چھُ یَژھان وَنُن کہِ پرافٹ چھُ اَتھ منٛز، AstraZeneca is not getting any profit out of it. They have given the license for free to Serum Institute. So تِمو سوٗنٛچ تَمہِ وِزِ کہِ بیٚیہِ تِکیٛازِ کہِ اَتھ چھِ تیٖژ یہِ حظ ایٖزی کولڈ چین، یِہوٚے بَنہِ ڈامِننٹ ویکسیٖن دُنیاہَس منٛز، یہِ formula, unless something else comes along. بیٛاکھ کینٛہہ سوال اوس تُہُنٛد، تۄہہِ اوسوٕ پرٛژھمُت تۄہہِ یہِ حظ یہِ حلال، یہِ۔ بہٕ وَنو تۄہہِ اَکھ چیٖز حظ، اَتہِ نَس چھُ، بہٕ چھُس نہٕ، I'm no religious authority، مےٚ چھُنہٕ حظ کینٛہہ، مگر بہٕ وَنو پٔرسنٔلی، اِنسان چھُ یَژھان ریشنلایز کَرُن۔ بہٕ وَنو تۄہہِ ریشنیلٹی اَمِچ کیٛاہ چھِ۔ گۄڈٕنیتھٕے، ییٚتہِ چھِ مُسلِم کاوُنسل برٛٹن، تِمو کوٚر کلیئر یہِ، تِمو دوٚپ اَتھ منٛز چھُنہٕ کانٛہہ یہِ، there is nothing to say, it is not halal. Rationalisation چھِ حظ یِوان، سٲنِس مذہبَس منٛز چھُ زُو بَچاوُن چھُ ساروی کھۄتہٕ ٹاپَس پٮ۪ٹھ یِوان۔ تَتھ منٛز چھِ تِم تِم چیٖز تہِ حظ چھِ الاوُڈ یِم نہٕ عام، یَتھ منٛز چھِ نہ، لایف، یَتھ منٛز سٔرکَمسٹانس منٛز الاوُڈ کینٛہہ۔ یُتھُے زُو بَچاونٕچ کَتھ چھِ یِوان، تَمہِ وِزِ چھُ سٲنِس مذہبَس منٛز، بہٕ چھُس مُسلمان ییٚمِچ کَتھ کَران، تَتھ منٛز چھِ وَنان، تَمہِ وِزِ چھِ تَمہِ وِزِ لیٖوے آسان پَتہٕ۔ تو حالانکہ اَتھ منٛز چھُنہٕ کٕہٕنۍ چیٖز یُس مےٚ بوٗز وٕنیُک تام یا مےٚ بوٗز کُنہِ اَمہِ یہِ حظ ریلِجَس اتھارٹی پٮ۪ٹھ کہِ یہِ چھَنہٕ حلال۔ تَمہِ باوجوٗد چھِ اِنسان سٕنٛز ریشنیلٹی چھِ وَنان یہِ کہِ میٲنِس مذہبَس منٛز حظ چھُ اِجازت۔ So I think there's absolutely no reason. بہٕ زانَکھ حظ تِم نفر یِم میانہِ کھۄتہٕ واریاہ واریاہ زیادٕ مذہبی چھِ، تِمو تہِ چھِ ویکسیٖن کَرنٲومٕژ۔ So there is absolutely no reason on religious grounds to refuse it. بے شک، thank you so much doctor شارق کہِ تۄہہِ ووٚنوُ بِلکُل یوٗتاہ سٲنۍ تہِ کم علمی چھِ، اَسہِ چھِ ییٖژاہ پَے کہِ اِسلام چھُ رحمتُک دیٖن، یہِ چھُ، it's a religion of mercy. تو ییٚمہِ ساتہٕ زُو چھُ، باقی چھِ، سُہ چھُ پرٛیارِٹی۔ تَتٮ۪ن چھُ پٔزۍ پٲٹھۍ اَسہِ یُس جانوَر حرام تہِ چھُ مُسلمانَس خٲطرٕ، مگر اگر زُو بَچاونہٕ خٲطرٕ سُہ تہِ پیٚیہِ اَسہِ کھیوٚن، یا شِرکہٕ کھۄتہٕ بوٚڑ چھُنہٕ کانٛہہ گۄنہٕے۔ ییٚتہِ چھُ یِوان وَننہٕ کہِ اگر زُو بَچاونہٕ خٲطرٕ تہِ تہِ پیٚیہِ کَرُن، تہٕ کٔرِن اِنسان۔ تہٕ یِم سٲنۍ روٗلِنٛگٕس یا باقی چیٖز چھِ، تِم چھِ نارمل سِچویشنَن منٛز اپلاے گژھان، not in extreme conditions. تہٕ بیٛاکھ یُس تُہۍ وَنان ٲسِو، یہِ فایزر ویکسیٖن -70، تہٕ مےٚ پیٚیہِ یاد، اَسہِ چھُنہٕ کٔشیٖرِ منٛز پاوَر تہِ تھاوان، اَسہِ کَتہِ روزَن ویکسیٖن تِتھِس منٛز۔ خٲر، وۄنۍ گوٚو اَسہِ، ٹایم گوٚو، تہٕ وۄنۍ نِمو أسۍ کنکلوٗڈِنٛگ رِمارکس۔ البتہ کنکلوٗڈِنٛگ رِمارکس آسَن نہٕ رٮ۪وٲیتی کینٛہہ، اَتھ منٛز تہِ آسَن کوسچن، مگر تِم کَرو أسۍ briefly sum up within 2 minutes، کیونکہ وقت گوٚو۔ کٔشیٖرِ منٛز چھُ واریاہ لیٹ گوٚمُت، تِمن آسہِ بۄچھِ تہِ لٔجمٕژ۔ خۄدا بوٗزِن تۭر مہ ٲسنکھ لٔگمٕژ۔ سو ڈاکٹر فاروق، زاہد میٖر، تِمو اوس اَسہِ کامٮ۪نٛٹ اکھ لیوٗکھمُت کہِ مےٚ ہسا اوس کزن، تٔمۍ کٔرۍ دُبایَس منٛز زٕ ڈوزز ویکسیٖنٕکۍ، دۄنوَے ڈوز، مگر کٔشیٖرِ وٲتِتھ انفارچُنیٹلی گوٚو تٔمِس کووِڈ تہٕ تِمن چھَنہٕ طبیعت صحیح کینٛہہ، he is hospitalized. دُعا چھِ اللہ تعالیٰ کٔرِن تِمن رحم۔ اتھ تناظرس منٛز چھُ میون سوال کہِ یُس أسۍ یہِ کووِڈ-19 ویکسِنیشن چھِ ونان، یہِ کۭتِس ٹایمس منٛز چھِ گژھان اِفیکٹِو؟ یہِ اِفیکٹ کۭتِس ٹایمس چھُ روزان؟ تہٕ بیٚیہِ ییٚمِس اَکہِ پھِرِ ویکسِنیشن گٔے، تٔمِس چھا ولنریبلٹی کہِ تٔمِس ہیٚکہِ دُبارٕ تہِ یہِ اِنفیکشن گٔژھِتھ؟ شُکریہ توصیف۔ مےٚ چھِ کینٛہہ کنکلوٗڈِنٛگ رِمارکس وَنٕنۍ، مگر گۄڈٕ دِمہٕ بہٕ اَتھ سوالَس جواب۔ سُہ چھُ یہِ کہِ یُس زَن کووِڈ، یُس زَن ویکسیٖنُک اِفیکٹ چھُ گژھان، یہِ چھُ شروٗع گژھان، یُس زَن ٹرایلو ہوو وٕنیُک تامَتھ، فٔسٹ ویٖک پٮ۪ٹھ چھُ گژھان اَمِچ اینٹی باڈی ریسپانس شروٗع، یعنی فٔسٹ ویٖک پٮ۪ٹھٕے چھُ شروٗع گژھان اِنسانَس اَکھ ڈِفٮ۪نس میکنزم شروٗع، یا ایسپیشلی سیکنڈ ویٖک برونٛہہ، آنوٲرڈس، یا۔ مگر یُس روبسٹ ریسپانس چھُ یِوان وٕچھنہٕ، سُہ چھُ آیہِ تقریٖباً 28 ڈیز پٮ۪ٹھ وٕچھنہٕ یا أکِس رٮ۪تَس منٛز وٕچھنہٕ فٔسٹ ڈوز پٮ۪ٹھ۔ اوبویسلی ییٚمہِ ساتہٕ پَتہٕ سیکنڈ ڈوز لَگان چھُ، یہِ چھُ ڈِپٮ۪نٛڈ کَران کَمہِ ساتہٕ یہِ سیکنڈ ڈوز دِنہٕ، تَمہِ پَتہٕ چھُ straight away within 2 to 3 weeks چھُ یُس میموری آسان چھِ یِمَن سیلَن ہٕنٛز، تَمہِ پَتہٕ چھُ روبسٹ اَکھ ریسپانس بَنان۔ مگر اِنِشَل ریسپانس چھُ سٹارٹ گژھان 2 ویٖکس پَتہٕ۔ کیٛاہ وٕچھنہٕ چھُ آمُت یِتھ پٲٹھۍ کہِ واریاہَن لُکَن آو ویکسیٖن دِنہٕ تہٕ وِدِن فیو ڈیز یا وِدِن فٔسٹ ویٖک گوٚو تِمَن انفارچُنیٹلی کووِڈ اِنفیکشن۔ تَمیُک مطلب گوٚو نہٕ تِمَن گوٚو، تِمَن چھُ ہاے چانس آسان کہِ تِمَن اوس کووِڈ اِنفیکشن ویکسیٖن دِنہٕ برونٛٹھٕے گوٚمُت، یا تِمَن اوس تَتھ وِنڈو پیٖریڈ 1 ویٖکس تام، یَتھ منٛز چانسز چھِ کہِ یہِ اِنفیکشن ہیٚکہِ گٔژھِتھ۔ مگر توتہِ چھُ یہِ کہِ یُس زَن تِمَن ویکسیٖن آو دِنہٕ، چوٗنٛکہِ تِمَن گژھِ anti body response definitely within 2 weeks, so chances چھِ کہِ تِم گژھن recover very quickly۔ توٚر تۄہہِ فِکرِ؟ یہِ چھُ یہِ۔ دوٚیِم چیٖز ہٮ۪کو ؤنِتھ کہِ یا اگر ویریَنٹ کینٛہہ نوٚو اِنفیکشن آسہِ گوٚمُت، سُہ چھُ پاسِبل وٕنکیٚس، تِکیٛازِ اَتھ منٛز چھِ اَسہِ واریاہ کَم جانکٲری وٕنہِ۔ اگر کانٛہہ ویریَنٹ آسہِ تہٕ میوٗٹنٹ سٹرین آسہِ، سُہ چھُ پاسِبِلٹی تِمن ما گژھِ تَمہِ سۭتۍ۔ مگر واریاہ چانسز کہِ ییٚمِس ویکسیٖن آو دِنہٕ، سُہ کَرِ رِکَوَر اَمہِ اِنفیکشن۔ تہٕ یہِ اِمیوٗنِٹی کر تام روزِ تہٕ بیٚیہِ چھا دُبارٕ اِنفیکشن گژھنُک یہِ، اگر بریفلی تُہۍ ؤنِو؟ اِمیوٗنِٹی روزِ، سُہ چھُ واریاہ ڈِفِکَلٹ وٕنکیٚنَس وَنُن کہِ اِمیوٗنِٹی کۭتِس کالَس روزِ۔ مگر یُس زَن گۄڈٕنِچ یِمَن ٹرٛایلَن منٛز وٕچھنہٕ آو، تَتھ منٛز آو وٕچھنہٕ کہِ کم سے کم یا یِمَن پرٛیٖویَس اِنفیکشن اوس گوٚمُت، تَتھ منٛز چھُ وۄنۍ روبسٹ ایویڈنس کہِ کم سے کم چھِ 6 منتھس تام روزان اِمیوٗنِٹی ایٹ لیٖسٹ۔ مطلب، یُس أسۍ اِمیوٗنِٹی وَنان چھِ، تَتھ چھِ وَنان أسۍ، یہِ چھِ أسۍ اینٹی باڈی ریسپانس وَنان چھِ۔ چوٗنٛکہِ اِمیوٗنِٹی چھَنہٕ اینٹی باڈی ریسپانس یٲژ آسان کِہیٖنۍ، there is also something called، تَتھ چھِ وَنان ٹی سیل اِمیوٗنِٹی، یُس زَن اَسہِ کانٛہہ طریٖقہٕ چھُنہٕ میجر کَرنُک کِہیٖنۍ۔ اس لیے چھُ وٕنکیٚنَس مُشکِل وَنُن کہِ اِمیوٗنِٹی کۭتِس کالَس چھُ روزان، کیٛازِ واریاہَن لُکَن آسہِ ٹی سیل اِمیوٗنِٹی تہِ گٔمٕژ۔ تہٕ اس لیے چھُنہٕ اَتھ پٮ۪ٹھ یہِ زیادٕ اَتھ پٮ۪ٹھ کَرُن یہِ ایمفسایز کِہیٖنۍ۔ ویکسیٖن کَرِ ڈیفِنِٹلی اِفیکٹ، ویکسیٖن دِیہِ اَسہِ ڈیفِنِٹلی ڈِفٮ۪نس۔ تہٕ اگر مےٚ تُہۍ، I don't know, I will get more time to talk or can I give my concluding remarks? Within a minute, please, کیونکہ ٹائم گوٚو۔ Yes. بہٕ وَنہٕ بریفلی یہِ کہِ اکھ اصل نیوز اکھ چھُ یُس زَن آز آیہِ، سُہ چھُ یہِ کہِ ترٛےٚ چیٖز وَنہٕ بہٕ۔ اکھ چھُ کہِ اسرائیلَس منٛز تُلُکھ وۄنۍ لاک ڈاوُن، تِکیٛازِ اسرائیل چھُ سُہ کنٹری یَتھ منٛز تقریٖباً تمام لُکن تِمو ویکسیٖن دیُت۔ یہِ چھُ لۄکٕٹ کنٹری، تِم چھِ لۄکٕٹ پاپولیشن، مگر تِمو دیُت تقریٖباً سارنٕے لُکن ویکسیٖن۔ وِد the result تِمو دِژ ڈیٹا وٕنیُک آو، تَتھ منٛز رِیَل ورلڈ ڈیٹا درٛاو، تَتھ منٛز چھُ کہِ 98% رِڈکشن گٔے تَتہِ اِنفیکشن ریٹس منٛز تہٕ ہاسپِٹلایزیشنس منٛز۔ اس لیے کوٚر تِمو ڈیسِجن آز کہِ تِمو تُل پَنُن لاک ڈاوُن، یُس زَن واریاہ اَصٕل نیوز چھِ۔ یِتھَے پٲٹھۍ چھُ یوٗ ایسَس منٛز ڈیٹا وٕنکیٚس یِوان کہِ تَتہِ تہِ گٔے infection rates first time down by 60 to 70%۔ U کے یَس منٛز تہِ آو وٕچھنہٕ کہِ یُس ہسا ڈیتھ ریٹ گٔے above the age of 80, that has come down by 50%، تہٕ بِلو 80 یِیٲرٕس یِم چھِ تِمن، it has gone down by 43%۔ یہِ چھُ بَڑٕ اکھ اَصٕل نیوز اکھ، یُس وَنان چھُ کہِ ویکسیٖن ہسا چھُ اِفیکٹِو۔ اس لیے دِمہٕ بہٕ سِمپل میسیج، پلیز، پلیز، سارنٕے لُکن پَزِ ویکسیٖن کَرناوُن۔ بیٚیہِ چھُ اَسہِ اکھ چیٖز تھاوُن یاد کہِ we are living in a global world، أسۍ ما چھِ أکسٕے جایہِ روزان، اَسہِ چھُ ٹرٛیوٕل تہِ کَرُن، اَسہِ چھُ باقین جایَن گژھُن۔ اس لیے چھُ ضروٗری کہِ یُس ییٚتٮ۪تھ روزان چھُ، تِمن چھُ ویکسیٖن کَرُن، سارنٕے چھُ ویکسیٖن ضروٗری کَرُن۔ أکسٕے مُلکَس منٛز چھُنہٕ ویکسیٖن کَرُن کینٛہہ، سارنٕے لُکَن چھُ ویکسیٖن کَرُن۔ لاسٹلی وَنہٕ بہٕ یہِ کہِ اَسہِ چھُ پَنُن اَکھ پوزِشن سٹیٹمنٹ بَنومُت بی کے ایم اے، یُس زَن سٲنِس ویب سایٹَس پٮ۪ٹھ چھُ، www.bkma.net۔ بیٚیہِ چھِ اَسہِ کینٛہہ آرٹِکل لیکھمٕتۍ گریٹر کشمیٖرَس، عفیفہ جی چھُ لیوٗکھمُت اَکھ، بیٛاکھ چھُ ٹیوٗزڈے چھاپَن وول۔ سو یہِ اگر کٲنٛسہِ کینٛہہ کوسچنز آسَن، please go on our website۔ بیٚیہِ یُس یہِ آرٹِکل نیرِ گریٹر کشمیٖرَس، تَتھ تہِ دِیِو نظر۔ شُکریہ۔ شُکریہ فاروق صٲب کہِ پلیز، یہِ چھُ ریمارک ڈاکٹر فاروق صٲبُن، پلیز ویکسیٖن نِیِو حظ۔ سلیٖم صٲب، لاسٹ کوسچن وَنہٕ پرٛژھو بہٕ تۄہہِ، تہٕ تٔتھی سۭتۍ دِیِو تُہۍ پَنٕنۍ کلوزِنگ ریمارکس تہِ۔ اکھ عام کٲشُر اکھ، اگر سُہ ویکسیٖن یژھِ نیُن، یُس زَن اگر سُہ چھُ یِوان اَتھ گرُپَس منٛز کہِ they can take vaccine at present, because یہِ چھُ کٔشیٖرِ ہُنٛد رِلیٹِڈ، تہٕ سُہ کِتھ کٔنۍ، کٕمَن کَرِ، کٔمِس کِتھ کٔنۍ ہیٚکہِ یہِ ویکسیٖن نِتھ تہٕ اَمیُک فٲیدٕ تُلِتھ؟ تہٕ أتھی سۭتۍ دِیِو پَنٕنۍ کنکلوٗڈِنگ ریمارکس تہِ، ڈاکٹر سلیٖم صٲب۔ وٕنکیٚس تام یُس ویکسِنیشن چلان چھِ، یہِ چھِ وٕنکیٚس چلان حظ ہیلتھ کیئر پروفیشنلن تہٕ فرنٹ لاین ورکرن، یِہُنٛد ناو آلریڈی یُس کووِن ایپ چھِ، تَتھ منٛز چھِ۔ وٕنہِ چھِنہٕ گورمنٹن کانٛہہ وٕنہِ سُہ میکنزم تیار کوٚرمُت کہِ یِم جنرل پاپولیشن منٛز چھِ، تِہُنٛد ڈیٹا کِتھ پٲٹھۍ چھِ یِم وٕنکیٚس تِم کیپچر کران۔ تہٕ یِتھ پٲٹھۍ ییٚتہِ وٕنکیٚس یِمن تہِ ویکسیٖن دِنہٕ چھِ یِوان، تِمن چھِ اکھ ایس ایم ایس واتان۔ ایس ایم ایس پتہٕ چھِ تِمن اکھ ویکسِنیشن سایٹہِ پٮ۪ٹھ وَنان کہِ کَتھ دۄہَس پٮ۪ٹھ، کَتھ ٹایمَس پٮ۪ٹھ چھُ تۄہہِ واتُن، تَتہِ نَس چھِ تِم ویکسیٖن لگان۔ ویکسیٖن کٔرِتھ چھِ تِمن ایس ایم ایس واتان کہِ تۄہہِ لوٚگوُ ویکسیٖن تہٕ یہِ یَتھ لِنکَس پٮ۪ٹھ سوٗزِو، تۄہہِ مِلیو سرٹِفِکیٹ۔ سو یہِ چھُ وٕنکیٚس اکھ میکنزم بٔنِتھ۔ سو ییٚلہِ تہِ ہیلتھ کیئر تہٕ فرنٹ لاین ورکرو پتہٕ جنرل پاپولیشن ویکسیٖن لگہِ، تِمن تہِ آسہِ یِہوٚے میکنزم کہِ تِمن یی ایس ایم ایس، یَتھ پٮ۪ٹھ تِمن اکھ ٹایم تہٕ ڈیٹ تہٕ ویٚنیو یی وننہٕ کہِ یَتھ جایہِ یِیو تۄہہِ حظ ویکسیٖن دِنہٕ۔ میسیج چھِ یہِ کہِ یِم ہیلتھ کیئر پروفیشنلز وٕنکیٚس اَسہِ وٕنکیٚس بوزان آسن یا فرنٹ لاین ورکر بوزان آسن، تِمن نِش چھِ وٕنکیٚس اَسہِ کم از کم پٔتمٮ۪ن 4-5 ہفتن ہُنٛد ڈیٹا ایویلیبل کہِ کٲنٛسہِ تہِ سپدے نہٕ اَمہِ سۭتۍ کانٛہہ تِژھ ایڈوٲرس رِیَکشَن کہِ تِمن باسہِ کہِ اَمِکۍ بُرٕ اثرات چھِ۔ تہٕ تِمن چھِ یی رِکویسٹ یہِ کرنہٕ کہِ ییٚلہِ تِمے گۄڈٕنٮ۪تھ ویکسیٖن، اگر تِمن کرنَے روٗد، تِم اگر ویکسیٖن کرن، تہٕ یوٚتام جنرل پاپولیشن تام ویکسیٖنُک ٹایم واتہِ، تِم وٕچھن کہِ ہیلتھ کِیر پروفیشنلن سپدِ نہٕ کٕہٕنۍ پرابلم، تہٕ تِہنٛز یُس ایٚکسیپٹنس آسہِ، سۄ بڑِ اَمہِ سۭتۍ۔ سو یہِ چھِ رِکویسٹ، تہٕ ییٚلہِ جنرل پاپولیشن تام تہِ واتہِ، تِمن خٲطرٕ تہِ چھِ سٲنۍ اکھ نصیحت یہِ کہِ یِمو تہِ ہیلتھ کِیر پروفیشنل لگ بگ 40%، 45% علاوٕ یِمو وٕنکیٚس تام ویکسیٖن کوٚر، تِمن منٛز تہِ سپدے نہٕ کٕہٕنۍ پرابلم۔ تہٕ ییٚلہِ تِمن ٹایم واتہِ، تِمن تہِ پزِ ویکسیٖن کرُن۔ مگر سۭتۍ سۭتۍ یِم اَسہِ گایِڈ لاین چھِ، ہینٛڈ واشِنٛگ ہُنٛد چھِ یا سوشل ڈِسٹنسِنٛگ ہُنٛد چھِ یا وٕنکیٚس ساروی کھۄتہٕ زیادٕ ماسک لگاونُک چھُ، تَمیُک تہِ تھاوُن تِم اہتمام۔ شُکریہ۔ بِلکُل صحیح ڈاکٹر سلیٖم صٲب، کہِ سوشل، یوٚتامَتھ نہٕ اَسہِ لُکن تام، عام لُکن تام وٲرۍ واتہِ ویکسِنیشنٕچ، سوشل ڈِسٹنسِنٛگ، ماسک، یا یوٚتامَتھ نہٕ أسۍ یقیٖن گژھِ کہِ اَسہِ مۄکلٲو یہِ مُہلِک بٮ۪مٲرۍ، توٚتامَتھ چھُ ماسک تہٕ سوشل ڈِسٹنسِنٛگ، تَمیُک اہتمام کرُن۔ ڈاکٹر عفیفہ، اگر بہٕ تۄہہِ لاسٹ کنکلوٗڈِنٛگ کوسچن پرٛژھمو کہِ واریاہ مِتھس چھِ، یِم زیادٕ کٔشیٖرِ منٛز تہِ چھِ، أڑۍ چھِ دَپان کہِ اَتھ منٛز چھِ گورمٮ۪نٛٹَن یا یِمو کمپنیو کیٛاہ تام چِپ ترٛوومُت، مایکرو چِپ، یُس سٲنۍ اِنفارمیشَن کَڑِ۔ کینٛہہ چھِ وَنان اَمہِ سۭتۍ ہسا چھِ DNA لُکَن ہُنٛد چینج گژھان، کینٛہَن ہُنٛد وَنُن چھُ کہِ اَمہِ سۭتۍ چھِ اِنفٔرٹِلِٹی گژھان زَنانَن منٛز۔ سو تُہۍ کیٛاہ ؤنِو تَتھ مُتعلِق while concluding? Concluding very quickly, I'll say کہِ یِم چھِ سٲری baseless. There is no evidence. لُکن ٹریس کرنہٕ خٲطرٕ چھُ موبایل فون زیادٕ effective. If they want to know where you are, what you are doing, Google will tell them. They don't need to go through this program کہِ ویکسِنیشن کرن سٲرسٕے گلوبس to find out where you are. So completely baseless. DNA چھُ چینج گژھان، چھُ also completely baseless. کیازِ کہِ أسۍ چھِنہٕ انجیکٹ تیُتھ کِہیٖنۍ کران سبسٹنس یُس DNA یَس اٹیچ کرِ۔ My colleagues have already told you repeatedly, یہِ چھُ completely, the substance that's injected is اکھ لۄکُٹ، واریاہ لۄکُٹ لۄکُٹ minute fraction of protein of the virus. It is not something that can change the DNA. بالکل بیسلیس۔ بیٚیہِ اِنفٔرٹِلِٹی تہِ چھِ بالکل بیسلیس۔ یہِ اوس یِوان، پولیو ویکسیٖنس تہِ ٲسۍ لُکھ تِمن دۄہن منٛز، there was a rumor کہِ اَمہِ سۭتۍ چھِ اِنفٔرٹِلِٹی گژھان، never happened. وٕنکیٚنَس تہِ بیٚیہِ Royal College of Obstetricians and Gynaecologists, they've also issued a position statement. یہِ چھُ کمپلیٹلی بیسلیس، اَتھ چھُنہٕ کٕہٕنۍ لِنک تَتھ سۭتۍ۔ اس لیے بیٚیہِ لُکن، my last plea to people really is, don't get influenced by these myths. وٕچھِو أچھ کھوٗلِو، ایویڈنس وٕچھِو، it's all out there, and make a decision. And if 202 million people can have it, please, please, why can't this little population of Kashmir have it and go ahead and give the population a chance to come out at the other end? If Israel can do it, then I'm sure we can. Yes, definitely we can. Shariq, before you, تُہۍ ؤنِو پَنٕنۍ لاسٹ میسیج، اکھ سوال اکھ یُس اَسہِ روٗد کرنَے کہِ do children, بچہٕ تہٕ بیٚیہِ young people, do they have to take vaccine? تہٕ ییٚتہِ حظ کٔرٕکھ for the AstraZeneca vaccine، تَتھ گٔے licences up to 16 years recently. بیٚیہِ کٔرِکھ ٹرایلز وۄنۍ شروٗع بَچَن منٛز، تہٕ سۄ چھِ حظ وٕنکیٚن ٹرایل ییٚتہِ چَلان، تَمیُک ڈیٹا نیرِ۔ فی الحال چھِنہٕ تِمن بَچَن پٮ۪ٹھ چھِنہٕ وٲرۍ یِوان کِہیٖنۍ، تِکیٛازِ کہِ اَسہِ چھِ پَے اَمِکۍ مُضِر اثرات چھِنہٕ حظ تِتھۍ بَچَن منٛز گژھان کِہیٖنۍ، اس لیے وٕنہِ چھِنہٕ بَچَن ویکسیٖن ضوٚرَتھ کینٛہہ۔ مگر یہِ سٹانس ما بدلہِ وقتَس سۭتۍ، یُتھُے ٹرایل معلوٗم سۭتۍ۔ کٔمۍ تام نفرَس پوٚچھمُت، کٔمِس تام گٔے ویکسِنیشن تہٕ پَتہٕ گٔے تِم بٮ۪مار، تَتھ مُتعلِق وَنہٕ بہٕ صرف اَکھ کَتھ بیٚیہِ۔ تُہۍ اگر مٲنِو کہِ، مٲنِو تُہۍ ویکسیٖنَس چھِ 90%، مانو فار ایگزامپل 90% ایفِکیسی، یُس باقٕے 10% چھُ، تَمیُک مطلب گوٚو نہٕ، تِمن چھِ أسۍ توتہِ ڈیتھ تہٕ میجر اِلنٮ۪س ہٕنٛز رِڈیوٗس گژھان رِسک۔ تہٕ یُس تِم شخص چھِ، تُہۍ چھِو وَنان تِم چھِ وٕنکیٚن بٮ۪مار تہٕ تِم چھِ ہسپتالَس منٛز یا تِم گٔے ٹھیٖک، تہٕ یہِ ہیٚکِو نہٕ تُہۍ ؤنِتھ کہِ وِدآوُٹ ویکسیٖن ما آسہِ ہے تِمن adverse outcome. What vaccination does, it reduces your chance of dying and major illness, even if it doesn't protect you fully. So, تَمیُک مطلب گوٚو ویکسیٖن چھُنہٕ أتھی کینٛہہ، بالکل گژھِ نہٕ ڈِزیٖز۔ یۄس سمال پورشن یِمن نہٕ تہِ گژھان چھُ، تِمن منٛز چھِ مرنُک تہٕ میجر بٮ۪مارِ ہُنٛد احتمال کم گژھان۔ فاینلی یۄس میٲنۍ اکھ میسیج چھِ حظ پنٕنۍ کٲشرٮ۪ن بیٚنٮ۪ن تہٕ باین، وقت چھُ واریاہ امپارٹنٹ ییٚتہِ۔ یوٗتاہ ٹایم أسۍ دِمو اَتھ، تیٖتِس کالَس چھِ بیٚیہِ اِنفیکشن گژھان، بیٚیہِ لُکھ مَران، بیٚیہِ لُکَن گژھِ لانگ کووِڈ تہٕ بدل بٮ۪مارِ۔ یوٗتاہ أسۍ یہِ ڈِلے کَرو، یوٗتاہ أسۍ پیارو، ہے وۄنۍ کَرناے فلٲنۍ میٛانہِ برونٛٹھ، پَتہٕ وٕچھِ بہٕ، توٚتام چھُ اکھ اکھ دۄہ گژھان۔ یہِ چھُ یُتھُے تۄہہِ میسیج واتیو، یُتھُے تۄہہِ سلیٖم صٲبنہِ ڈِپارٹمنٹ پٮ۪ٹھ یا سلیٖم صٲب میسیج، یہِ چھُ تَمی وِزِ تۄہہِ ٹیک اپ کَرُن، یہِ اپرچُنِٹی چھِ نِنۍ۔ تِکیٛازِ کہِ یوٗت تُہۍ وقت برونٛٹھ أنِو، تیوٗت چھُ پَنُن پروٹیکشن، بیٚیہِ چھُ کمیونٹی پروٹیکشن۔ یہِ چھُنہٕ پیارُن، وۄنۍ ہا کرناوِ بیٛاکھ، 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 پَتہٕ ہا کرناوٕ بہٕ، توٚتام ما مۄکلہِ ویکسیٖن۔ بِلکُل، شُکریہ ڈاکٹر شارق۔ تہٕ وۄنۍ بِفور بہٕ کَرٕ ریپ اپ، ڈاکٹر آمنہ۔ بہٕ وَنہٕ اَتٮ۪تھ اَکھ چیٖز، توصیف صٲب، اَکھ جسٹ برٛیٖف 3 سیکنڈز۔ وۄنۍ یُس یہِ میسیج، یُس چھُ وَنان کہِ DNA change یُس چھُ گژھان، یہِ چھُ بیسِکلی موسٹلی وَنان لُکھ کہِ میسنجر RNA vaccine یُس چھُ۔ مگر یہِ وَنہٕ بہٕ جسٹ برٛیٖفلی، یُس میسنجر RNA vaccine أسۍ دِوان چھِ، یہِ چھُ گژھان وِدِن 3 ڈیز سیلہِ منٛز، یوٗ نو، ڈِزالو۔ یہِ چھُنہٕ گژھان، یہِ چھُنہٕ روزان باڈی منٛز 3 یا 4 دۄہ علاوٕ کِہیٖنۍ۔ تہٕ یہِ چھُ بیٚیہِ روزان سیلہِ ہٕنٛدِس نیٚبرِمِس کَورَسٕے منٛز، یہِ چھُنہٕ گژھان DNAس منٛز کِہیٖنۍ۔ تہٕ اس لیے چھُنہٕ کانٛہہ چانسٕے کہِ یہِ کَرِ کانٛہہ سیوٚد DNA change. شُکریہ۔ شُکریہ، شُکریہ فاروق صٲب۔ ڈاکٹر آمنہ، تُہٕنٛدۍ کنکلوٗڈِنٛگ ریمارکس۔ گۄڈٕ کَرٕ بہٕ تۄہہِ سارنٕے شُکریہ، ڈاکٹر فاروق صٲب، ڈاکٹر عفیفہ، ڈاکٹر سلیٖم تہٕ ڈاکٹر شارق۔ مےٚ چھِ پوٗرٕ اُمید کہِ یِم تہِ سوالات أسۍ کٲشرٮ۪ن کہِ خبر أسۍ دِموا ویکسیٖن کہِ أسۍ وٲتۍ تَتھ، اَسہِ کوٚر کوٗشِش، أسۍ واتناوو یہِ اِنفارمیشَن پنٛنٮ۪ن لُکَن یِم اَسہِ کٔشیٖرِ منٛز چھِ۔ تہٕ بیٚیہِ کَرٕ بہٕ سلیٖم صٲبَس شُکریہ، تِہِنٛدِ ٹیٖم یا کٔشیٖرِ ہِنٛدۍ ہیٚلتھ کیرَن واریاہ شُکریہ، یِمَن ڈِفِکَلٹی ٹایمَن منٛز چھِ کِتھ کٔنۍ چھِ یِم کَران اَتھ وباہَس روک تھام۔ تہٕ بِفور یہِ وبا کَرِ اَسہِ تباہ، let's work, let's get vaccinated. Thank you, thank you, doctor Amna. بِلکُل، اِنشاءاللہ، اِنشاءاللہ، سون قوم چھُ بَڑٕ ریزِلینٹ قوم۔ أسۍ کٔرۍ نہٕ کٲنٛسہِ تباہ وُنیُس تام۔ کوٗشِش چھِ واریاہ۔ اللہ تعالیٰ چھِ اَسہِ حفاظت کران۔ تہٕ خٲر، ناظریٖن، اُمید چھِ تۄہہِ آسیو أزیُک شُمار تہِ سون پسنٛد آمُت۔ کوٗشِش تہٕ کٲوِش چھِ سٲنۍ یِہے کہِ یِم تہِ مسٲیِل سٲنِس قومس، سانٮ۪ن لُکن درپیش چھِ، تتھ پٮ۪ٹھ کرو تھوڑا سا پنٕنۍ لُکھ أسۍ زٲنیاب۔ تہٕ کووِڈ-19س پٮ۪ٹھ چھِ أسۍ پٔتمہِ ؤری پٮ۪ٹھ کنٹِنیوٗ یِم ریگولرلی پروگرام کران۔ از ٲس کوٗشِش یِہے، کیونکہ دوٚیِم ویو تَمِچ نِوزٕ چھِ یِوان ہندوستان پٮ۪ٹھ۔ دُعا روزِ کہِ اللہ تعالیٰ بچٲیِن کٔشیٖرِ اَمہِ نِش۔ البتہ اَسہِ پَزِ خبردار روزُن کہِ چوٗنٛکہِ سیٖزن لوٚگ شروٗع گژھنہِ، ٹوٗرِسٹ یِن یا یاترا چھِ کٔشیٖرِ منٛز شروٗع گژھان یا لُکن ہُنٛد یُن گژھُن چھُ روزان، کیونکہ یِتھ کٔنۍ وَنان ٲسۍ سٲنۍ پینلسٹ کہِ أسۍ چھِ گلوبل وِلیجس منٛز، یہِ ایکسچینج چھُ روزان گژھان، تہٕ that means نیٚبرٕ پٮ۪ٹھ ہٮ۪کن یِم چیٖز سٲنِس قومس منٛز تہِ تٔرِتھ۔ تہٕ اگر أسۍ خیال تھاوو، سوشل ڈسٹینسنگ کرو، ماسک لگاوو، بیٚیہِ ویکسیٖنس خٲطرٕ روزو تیار، انشاءاللہ اُمید چھِ کہِ أسۍ کرو اَمیُک مُقابلہٕ، یِتھ کٔنٮ۪تھ وُنیُس تام کٔشیٖرِ پٮ۪ٹھ یِم مُصیٖبت آمٕتۍ چھِ، تِمن ہُنٛد مُقابلہٕ چھُ اَسہِ کوٚرمُت۔ باقی گوٚو اللہ تعالیٰ ہَس دُعا کرُن۔ تہٕ انشاءاللہ بیٚکہِ ہفتہٕ کرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات کرنٕچ کوٗشِش۔ توٚتام روٗزِو تُہۍ تہِ اللہ تعالیٰ ہَس حوالہٕ، أسۍ تہِ روزو اللہ تعالیٰ ہَس حوالہٕ۔ السلام علیکم۔